اوہ، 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 اوہ۔ تھوٚکُس کیٛاہ بہٕ اورٕ جنٛگلَس منٛز۔ گۄڈٕ چھا یہِ کَمٕے دوٗر؟ پٮ۪وان چھُ صُبحٲے نیرُن سُلے۔ اورٕ چھِ پٮ۪وان زِنہِ لٔکٕر والٕنۍ۔ کیٛاہ کَرٕ؟ وۄنۍ کیٛاہ کَرٕ؟ گژھان ٲس یہِ خانٛدارِنۍ، مگر یَنہٕ پٮ۪ٹھ سُہ واقعہ سَپدیو، تَتہِ پٮ۪ٹھ چھَنہٕ بِچٲر نیران گَرِ تہِ نٮ۪بَر کِہیٖنۍ۔ آسان چھِ تٔتھۍ کَمرَس منٛز دۄہہِ دۄہ۔ آسان چھِ تٔتتھٕے پَشتاوان۔ مگر وۄنۍ کِتھ کٲٹھۍ سمجھاون بہٕ سۄ زِ یہِ قٕسمتس لیکھِتھ چھُ آسان، یہِ تٔمۍ اللہ تعالیٰ ہن تقدیٖرس لیوٚکھمُت چھُ آسان، تہٕ تہِ چھُ واتان۔ ٲخٕر چھِ موج، دُکھ درد روزِسٕے۔ کیٛاہ کرٕ؟ مےٚ باسان اورٕ کیٛاہ با چھےٚ یہِ پھٔز پکان۔ مےٚ باسان بہٕ کرے أمِس سۭتۍ کتھ، ییٚتھی بیٚہمو کتھ باتھ کرو ییٚتھی بٲے بارٕنۍ پتھر۔ آ، پانہ بیٚہہ سا پتھر ییٚتہِ تسٕے۔ ہتو عزیٖزو، ٹھیٖک پٲٹھۍ چھِکھو، لگیو بلاے۔ نو میٲنۍ سۄ بیٚنہِ چھو ٹھیٖک پٲٹھی؟ نو ژےٚ تہِ ہاو گوٚوُے قہر تتہِ پٮ۪ٹھ، ینہٕ پٮ۪ٹھ سُہ اولاد بِچور گُزریووٕ تۄہہِ۔ نو ژےٚ تہِ ہاو گوٚوُے قہر دۄنوٕنی بٲژن۔ نو مےٚ ہاو چھُم تٔمِس بیٚنہِ ہُنٛد پھیران واریاہ زیادٕ۔ نو سۄ نو چھَنہٕ وۄنۍ گرِ تہِ نیران نٮ۪بر کِہیٖنۍ۔ آسان ہاو چھُ تٔتھۍ کمرس منٛز بِہِتھ دۄہ دۄہ۔ ہتو منٛزٕ منٛزٕ چھَسَس تور یِوان۔ پنُن دُکھ درد چھَم ونان۔ نو مےٚ چھِم پنٕنۍ گژھان مٔشتٕے ییٚلہِ مےٚ سُہ پنُن دُکھ چھِ ونان۔ نو ٲخٕر أکِس ماجہِ ہٕنٛزِ خٲطرٕ ہاو چھُ آسان اولادٕے سٲلِم کینٛہہ۔ چھُنو لگیو بلاے، ہتو لگیو بلاے، تٔمِس ہاو ٲزِ واتان، تٔمِس نو ٲزِن کُنہِ چیٖزٕچ کٔمی تھاوان۔ نو سۄ ہاو چھے وٕنکٮ۪س پھٕٹمٕژ، سۄ ہاو چھے پتھر پیٚمٕژ، لگیا بلاے۔ ہتے کیٛاہ وَنَے، کیٛاہ وَنَے، بہٕ ہَے چھُس پانہٕ پریشان۔ بہٕ ہَے چھُس پانہٕ اکھ مول۔ مےٚ تہِ ہَے اوسُم سُہ اولاد۔ مےٚ تہِ ہَے اوسُم چاہت زِ پَنُن اولاد آسہِ ہا تہٕ سُہ گژھِ ہام بوٚڑ، رَچھان، پالہان، بوٗزتھَے، پَرناوہان، لیکھناوہان۔ پانہٕ نَے پوٚر تہٕ لیوٚکھ کِہیٖنۍ، پانہٕ ہَے روٗد یِہوٚے اَن پَڑٕے۔ مگر أکِس مٲلِس ماجہِ ہَے چھُ آسان یی أنٛدرٕ دِلَس منٛز زِ سُہ پَرنایہِ تہٕ لیکھنایہِ پنٛنِس اولادَس۔ شوق ہَے چھُ آسان اولادُک، مگر ییٚلہِ نہٕ قٕسمتس لیکھتٕے اوس تہٕ کرو کیٛاہ؟ دوٚپمَے میٲنۍ بیٚنے، کرو کیٛاہ ہَے ٲخٕر؟ یہِ ہَے چھُ تٔسۍ اللہ تعالیٰ ہسٕے تام۔ تَمہِ پتہٕ تہِ ہَے چھُس بہٕ تٔمِس دۄہَے سمجھاوان، مگر کرو کیٛاہ؟ سۄ نَے چھَنہٕ سمجھان کِہیٖنۍ۔ ٲخٕر ہَے چھِ موج، دُکھ ہَے چھُس روزانٕے، دُکھ چھُس روزانٕے، کرٕ کیٛاہ؟ وۄنۍ ٲسۍ زِ تٔمِس نِش نظر منٛزٕ منٛزٕ دِوان، بوٗزتھا؟ ہتو عزیٖزو، پوٚز ہو چھُکھ ژٕ ونان، پوٚز چھُکھ ونان، لگیا بلاے۔ ماجہِ ہٕنٛدِ خٲطرٕ ہاو چھُ آسان اولادٕے سٲلِم کینٛہہ۔ مگر یہِ چھَنہ اللہ تعالیٰ سٕنٛز آسان آزمٲیِش تہِ، اَتھ کیٛاہ کَرو؟ اللہ تعالیٰ چھُ أکِس مٲلِس ماجہِ آزماوان اولاد سٕنٛدے ذٔریعہٕ۔ کیٛازِ؟ تٔمِس چھُ آسان پَے زِ اَکھ مول موج چھُ گژھان اوٚن، سُہ چھُ اولاد سٕنٛدِس محبتَس منٛز گژھان اوٚن، کِہیٖنۍ چھُکھ نہٕ اَتھِ یِوان۔ ٲخٕر اللہ تعالیٰ ہَس تہِ چھِ یور سوٗزمٕتۍ أسۍ آزمٲیشہِ موٗجوٗب۔ مگر کیٛاہ وَنَے ژےٚ بہٕ؟ ہتو کیٛاہ وَنَے؟ مےٚ حظ چھُم تٔمِس بیٚنہِ ہُنٛد پھرٛیڑان۔ کیٛاہ وَنَے ژےٚ بہٕ، لَگیا بَلاے۔ بہٕ ہاو یِمہٕ ہا تور، مگر ژےٚ چھے پَے، بہٕ نہ چھَس ہٮ۪کان پانہٕ تہِ وۄنۍ کھڑا دٔرِتھ کِہیٖنۍ۔ تَمہِ پَتہٕ تہِ چھَس کوٗشِش کَران، یِوان چھَس تَس بیٚنہِ نِش۔ وَلو کینٛہہ نو چھُنہٕ، خۄدا تعالیٰ ہاو کَرِ سہلٕے۔ یہِ قٕسمَتَس لیکھِتھ آسہِ تہٕ سُہ واتہِ۔ نو دوٚپمَے نیٖزِہَن کٲنٛسہِ مَژِ وَژِ نِش، کٲنٛسہِ پیٖرَس ویٖرَس نِش نیٖزِہَن۔ ہَتو سُہ ہاو دِیَس پھۄکھ۔ دَے اللہ تعالیٰ بوزٮ۪س تہٕ سوزٮ۪س اولادہ۔ نو یہِ ہاو چھُ أکِس ماجہِ ہٕنٛدِ خٲطرٕ سٮ۪ٹھاہ کرٛوٗٹھ آسان یہِ اولاد دۄد۔ یہِ ہاو چھُ أکِس ماجہِ پھٕٹراوان۔ کُنہِ لایق نو چھُس تھاوان۔ دوٚپمَیو نیٖزِہَن کٲنٛسہِ نِش۔ توتہِ ما بوزِ ہا سُہ اللہ تعالیٰ تہٕ گژھِ ہاس کینٛہہ۔ بوزتھو، دوٚپمَے بہٕ نِن وۄنۍ کٲنٛسہِ نِش۔ وٕچھِو، سۄ تہِ ہاو چھِ آسان وَنان، دَپان بہٕ گژھٕ ہا کٲنٛسہِ مَژِ وَژِ نِش، کٲنٛسہِ پیٖرَس نِش گژھٕ ہا تہٕ سُہ سوزِ ہم، سُہ دِیہِ ہم پھۄکھا وۄکھا تہٕ مےٚ تہِ مِلہِ ہا اولادہ۔ دوٚپمَیو، ژٕ کیٛازِ نو چھُکھ تٔمِس مانان، اگر ژےٚ سۄ وَنان چھے؟ ہتے دوٚپمَے، ہے میٲنۍ بیٚنہِ، دوٚپمَے، ہے کۭتیٛاہ نادان چھِو تُہۍ، کۭتیٛاہ چٲرۍ چھِو۔ ہتے یِم مٔتۍ، یِم پیٖر ہَے چھِ سٲری آسان، یِمَے چھِ آسان پھنٛدٕ باز، بوٗزتھَے؟ یِمَے چھِ أکِس اِنسانَس پھساوان پھنٛدَن منٛز، یِمَے چھِ رۄپیہِ کھٮ۪وان، یِمَے چھِ أکِس اِنسانَس جٲدۍ کَران، تٔمِس ہَے چھِ یِم مغزٕے ڈالان۔ تٔمِس نَے چھَنہٕ پَتہٕ آسان پَیی، سُہ ہَے چھِ گَرِ سٲلِم سۄن جوٲہِرات تُلان تہٕ نِوان یِمنٕے پیٖرَن نِش۔ دوٚپمَے، أسۍ ہے چھِ تَس اللہ تعالیٰ ہَس منٛگان۔ بہٕ ہے چھُس صرف تَس اللہ تعالیٰ ہَس منٛگان۔ تٔمۍ ہے چھُ ووٚنمُت زِ تُہۍ مٔنٛگِو مےٚ تہٕ بہٕ دِمو، چاہے تۄہہِ کینٛہہ تہِ آسِوٕ ضوٚرَتھ۔ مگر ییٚلہِ أسۍ یِمنٕے ژوٗرَن فقیٖرَن پَتہٕ پَتہٕ پَکو، تیٚلہِ نَے روٗد نہٕ سون مُسلمان آسُن کٕہٕنۍ تہِ، بوٗزتھَے؟ تیٚلہِ ہاے مۄکلیو سون دیٖن تہِ ایٖمان تہِ أتھٕے۔ اللہ تعالیٰ کٔرِن رٲچھ یِمَن پھنٛدٕ بازَن نِش، بوٗزتھا؟ ہتے دوٚپمَے میٲنۍ بیٚنہِ، دوٚپمَے صبرُک پھل ہاے چھُ آسان مُدُر۔ اگر ہاے أسۍ صبر کرو، اللہ تعالیٰ ما بوزِ، تٔمِس ما یی سانہِ صبرُک آر؟ ہاے چھُ آسان صبر والنٕے سۭتۍ۔ اگر سُہ سون صبر وٕچھِ، گوٚو دی ما اَسہِ تہِ اولادہ، سٲنۍ خواہش تہِ گژھِ ہا پوٗرٕ۔ أسۍ تہِ ہاے رچھہاوون سُہ اولاد۔ مگر ییٚلہِ نہٕ قٕسمتس لیکھِتھ آسہِ، ییٚلہِ نہٕ تٔمۍ اللہ تعالیٰ ہن لیوٚکھمُت آسہِ قٕسمتس، أسۍ تہِ کیٛاہ ہٮ۪کو کٔرِتھ؟ یہِ ہاے چھُ بٔلۍ اللہ تعالیٰ ہس نعوذ باللہ دھونکھے دیُن زِ یِمن پیٖرن فقیٖرن پتہٕ پتہٕ پھیرُن اولاد موٗجوٗب۔ دِنہٕ وول تہِ ہاے چھُ سُے تہٕ نِنہٕ وول تہِ چھُ سُے۔ مگر ییٚلہِ أسۍ یِمن پیٖرن فقیٖرن پتہٕ پتہٕ چھِ پھیران، یِمے چھِ ٹھگلٕے کران اسہِ سۭتۍ۔ بوٗزتھا؟ یِمن پتہٕ پتہٕ نَے گوٚژھ پھیرُن بالکل تہِ کِہیٖنۍ۔ ادو تُل ٹھیٖک ہو چھُ۔ دوٚپمَے یہِ ژےٚ ٹھیٖک باسی بوٗزتھا۔ وَلو یہِ ژےٚ باسی ٹھیٖک بہٕ کیٛاہ وَنَے۔ مگر تٔمِس بیٚنہِ کُن نظر ترٛٲوِتھ ہو چھُم یِم جذبات یِوان لاینہٕ بوٗزتھا۔ بہٕ ہو چھَس دَپان بہٕ چھَس نہٕ ہٮ۪کان تُہُنٛد سُہ درد وٕچھِتھ کِہیٖنۍ تہِ۔ اَمے موٗجوٗب ہن وَنیومَے۔ مگر یہِ ژےٚ وۄنۍ ٹھیٖک باسی تہٕ تی۔ وَلو اللہ تعالیٰ ہسٕے پٮ۪ٹھ ہو کَرو وۄنۍ یقیٖن بوٗزتھا۔ وَل ٹھیٖک چھُ۔ بہٕ کھسَے جنگل، بہٕ والَے اورٕ زیُن۔ آ، گرِ تہِ چھُنہ زالُن۔ کھٮ۪نہٕ خٲطرٕ چھُ توتہِ زیُن والُن، ییٚمہِ سۭتۍ تیار کرو۔ وۄنۍ چھَم نہٕ ہٮ۪کتھ تہِ کِہیٖنۍ، کیٛاہ وَنَے ژےٚ بہٕ؟ تُل نیر تیٚلہِ رۄبَس حوالہٕ۔ سۄ تہِ آسی گرِ پرٛاران، سۄ تہِ آسی گرِ پَشتاوان۔ مےٚ چھَم تَس بیٚنہِ ہٕنٛز پَے، لَگیا بَلاے۔ دوٚپمَے، تُلہِ ٹھیٖک ہے چھُ، تُلہِ ماے ٲسِو تُہۍ یوٗتاہ سونٛچان۔ تۄہہِ بیٚنٮ۪ن ہے چھُو بس یِہوٚے پریشٲنی، یوٗت نَے گوٚژھ سونٛچُن۔ وٕچھے، دُکھ درد ہے چھُ آسان سارنٕے، مگر پتہٕ تہِ اللہ تعالیٰ ہن ہے چھُنہٕ أکِس اِنسانس یوٗتاہ سُہ برداش ہیٚکہِ کٔرِتھ، تَمہِ کھۄتہٕ زیادٕ دِوان درد بالکل تہِ کِہیٖنۍ۔ یہِ ہے چھُ تٔسۍ اللہ تعالیٰ ہس پَے آسان زِ سُہ کیٛازِ چھُ أکِس اِنسانس دِوان تہٕ سُہ کیٛازِ چھُ پتہٕ تٔمِس تس واپس نِوان۔ بوٗزتھا، مَے ٲسِو یوٗتاہ سونٛچان تُہۍ کِہیٖنۍ۔ یہِ لیکھِتھ آسہِ تہِ ہے واتہِ۔ نیرِ، نیرِ کھسہِ جنگل، والہِ اورٕ زیُن، پتہٕ ہے گژھی ژیر۔ بوٗزتھا، بہٕ تہِ نیرے، بہٕ تہِ تُلے یہِ کاٹھ، بہٕ نِمے یہِ گرٕ۔ نیر تیٚلہِ رۄبس حوالہٕ۔ اوہ ہو ہو ہو۔ کاٹھ تہِ وول مےٚ، یہِ تہِ تھوٚو مےٚ ییٚتھس سایڈس۔ مےٚ باسان، بہٕ ترٛاوَے وۄنۍ یِمن چاروایَن یپٲری گاسہٕ بوٚد۔ یِمن ترٛاوو یپٲری گاسہٕ، پتہٕ اژو اندر، کھٮ۪مو بتہٕ پھوٚلہ آرام سان تہٕ کڑو پتہٕ تھکھ۔ از تھوٚکُس بہٕ اورٕ جنگلہٕ واریاہ زیادٕ۔ یہِ تہِ آسہِ یہِ خاندارِنۍ تہِ أنٛدرٕ کنہِ کُنسٕے زٔنِس۔ کرو دۄشوَے بٲژا کتھ باتھ أتتھٕے پتہٕ۔ گۄڈٕ ترٛاوَے بہٕ یِمن چاروایَن بِچارٮ۪ن گاسہٕ بوٚد۔ ہتے میٖمے، وارٕ پٲٹھی چھکھے، خۄش پٲٹھی چھکھے۔ دوٚپمے، بہٕ ہاے تھوٚکُس از اورٕ جنگلہٕ واریاہ زیادٕ۔ وۄنۍ نے روٗزٕم صوٗرت تہِ کٕہٕنۍ۔ بوٗزتھا؟ تھوٚکُس ہاے واریاہ زیادٕ۔ آ، اورٕ جنگل کھسُن تہِ چھے آسان سہلٕے۔ دوٚپمے، یِمن چاروایَن تہِ تھووُے مےٚ گاسہٕ ترٛٲیِتھ۔ مےٚ ہاے دوٚپ، پتہٕ کتہِ وۄتھکھ ژٕ؟ ژٕ تہِ کتہِ وۄتھکھ پتہٕ تہٕ پتہٕ ترٛاوہکھ ژٕ گاسہٕ۔ مےٚ تھووُے اَمے موٗجوٗب یِمن گۄڈَے ترٛٲیِتھ گاسہٕ۔ وۄنۍ کر تہٕ کٲم، مےٚ شہر تِم بتہٕ پھوٚلہ اکھ۔ مےٚ ہاے لٔجِم سٮ۪ٹھاہ بۄچھِ، سٮ۪ٹھاہ بۄچھِ ہاے لٔجِم۔ تُلہِ، تُلہِ شہرِ جلدی پہمتھ ژٕ مےٚ بتہٕ پھوٚلہ اکھ۔ نو دوٚپمَے بہٕ ہاو شہرے بتہٕ پھوٚل، بوٗزتھا؟ مگر مےٚ وَنتو عزیٖزو کتھ اکھ۔ سٲنِس نصیٖبس منٛز چھُنہٕ اللہ تعالیٰ ہن لیوٚکھمُت اولادا وولادا کِہیٖنۍ۔ نو ژٕ وٕچھ أسۍ کۭژاہ عبادت چھِ کران، أسۍ کۭژاہ نٮ۪مازٕ چھِ پران، دُعا چھِ کران تس اللہ تعالیٰ ہس، مگر تس اللہ تعالیٰ ہس چھُنہٕ آر تہِ یِوان کِہیٖنۍ۔ نو آر چھُنہ تس اللہ تعالیٰ ہس یِوان۔ نو دیہا نہٕ اَسہِ تہِ اولادا تہٕ أسۍ تہِ وٕچھہو اولاد سٕنٛز خوشی۔ نو سانہِ سۭتۍ کیٛاہ گژھِ تس اللہ تعالیٰ ہس؟ نو اولادٕے مۄنٛگُس، بیٚیہِ کیٛاہ مۄنٛگُس؟ نو دِوان کیٛازِ چھُنہٕ؟ مےٚ ہو چھَم تِلہٕ کرٛاے پھیران، یَتھ وٲنٛجہِ ہو چھَم تِلہٕ کرٛاے پھیران۔ بوٗزتھا عزیٖزا، بہٕ نو چھَس ہٮ۪کان برداشٕے کٔرِتھ۔ لُکَن ہِنٛدۍ شُرۍ ہو چھِ آسان گامَس منٛز گِنٛدان، مگر اَسہِ نہٕ کِہیٖنۍ۔ ہتے میٲنۍ خاندارنہِ، دوٚپمَے، ژٕ کیٛازِ چھَکھ یوٗتاہ غم ہٮ۪وان؟ اَسے اوس اولاد نصیٖبَس، مگر سُہ نَے ہیوٚک بٔچِتھ کِہیٖنۍ۔ اللہ تعالیٰ ہَن ہَے ٲسۍ تٔمۍ سٕنٛدِس رِزقَس منٛز تیُتُے لیوٚکھمُت، یوٗتاہ تٔمۍ یَتھ دُنیاہَس منٛز کھیوٚو۔ بوٗزتھا، وۄنۍ ییٚلہِ نہٕ تَمہِ پَتہٕ اوس سُے، تہٕ سُہ کیٛاہ کھیٚیہِ ہا ییٚتہِ؟ مَے ہےٚ ٹٮ۪نشَن، مَے ہےٚ ٹٮ۪نشَن چٲری، ژےٚ کیٛاہ ہَے گوٚے؟ اللہ تعالیٰ ہَے چھُ صبر کَرَن والنٕے سۭتۍ آسان۔ اَدَے مَے آس اللہ تعالیٰ ہَس پٮ۪ٹھ وَنان یہِ زِ سُہ کیٛازِ چھُنہٕ بوزان؟ سُہ ہَے چھُ بہتر زانان سانہِ موٗجوٗب، سُہ ہَے چھُ سانہِ کھۄتہٕ بہتر زانان۔ یہِ تٔمِس ٹھیٖک چھُ گژھان، یہِ تٔمِس پنٛنٮ۪ن بنٛدَن ہِنٛدِ خٲطرٕ ٹھیٖک باسان چھُ، سُہ ہَے چھُ تی کَران۔ دوٚپمَے، اگرَے سٲنِس نصیٖبَس لیکھِتھ آسہِ، میلہِ ہَے اولاد، ییٚلہِ نہٕ لیکھِتھ آسہِ تہٕ تیٚلہِ۔ نو عزیٖزا، عزیٖزا، وۄنۍ گوٚو حد۔ بہٕ نو چھَس ہٮ۪کان وۄنۍ برداشت تہِ کٔرِتھ کِہیٖنۍ۔ نو ژےٚ ہا ووٚنُے مےٚ بار بار، ژےٚ ہا ووٚنُے مےٚ بار بار زِ دوٚپمَے أسۍ ہو گژھو تٔمِس مَچہِ نِش۔ نو کیٛاہ وَنَے، یُس تٔمِس نِش گژھان چھُ نو، نو تٔمِس ہو چھُ تُہُنٛد یۄس مُراد چھِ آسان، سُہ ہو چھُ نیران۔ بوٗزتھا؟ نو دوٚپمَے وۄتھ، وۄتھ مےٚ نہِ تٔمِس مَچہِ نِش، تورٕ کھٮ۪کھ بَتہٕ پھوٚل۔ لٔج سا بَلاے۔ نو بہٕ نو ہٮ۪کَے برداشت کٔرِتھ اولاد بغٲر یہِ زندگی گُزارٕنۍ۔ نو میٛانہِ خٲطرٕ، أکِس ماجہِ ہٕنٛدِ خٲطرٕ ہو چھُ اولادٕے آسان سٲلِم کینٛہہ۔ نو عزیٖزا، میٛٲنۍ اکھ کتھ مانو، وُمبرِ کرے کھٔژمٕژ۔ بوزتھا، پتہٕ منٛگے نہٕ زٕہٕنۍ کینٛہہ، مےٚ نِتہٕ تَس مَژِ نِش۔ نو سۄ مٲژو چھِ رٕژ۔ بوزتھا، اگر ژٕ تور نِکھ، مےٚ ما مِلٮ۪م اولادا وولادا، بوزتھا۔ ہتے دوٚپمَے، ژٕ چھکھے اللہ تعالیٰ ہس منٛگنہٕ بغٲر یِمن مَژن پتہٕ پتہٕ پھیرنٕچ کتھ کران؟ کیٛاہ دِنَے ژےٚ تِم مَژٕ؟ یِمے چھِ سٲری آسان ٹھگہٕ باز۔ یِمے چھِ أکِس اِنسانس پونٛسہٕ کڑنہٕ موٗجوٗب جالس منٛز پھساوان۔ ییٚکیٛاہ ہے ٲسٕم چٲنۍ بیٚنہِ تہِ یی ونان، تۄہہِ نے چھُو نہٕ تۄہہِ زنانن فِکرِ تران بالکل تہِ کِہیٖنۍ۔ یہِ ہَے چھُ آسان سٲلِم اللہ تعالیٰ سٕنٛدی طرفہٕ۔ مگر اگر تُہۍ اللہ تعالیٰ سٕنٛدٮ۪ن اِرادن خلاف گٔژھِو، یہِ نے چھُنہٕ جان گژھان کِہیٖنۍ، بوٗزتھا؟ یہِ نے چھُنہٕ جان گژھان بالکل تہِ کِہیٖنۍ۔ مےٚ مہٕ کھار وۄنۍ شرارت، بہٕ چھُسَے پننُے تھوٚکمُت۔ دِکھ اگر بتہٕ پھوٚل کھٮ۪مہٕ بہٕ، نتہٕ چھُنہٕ مےٚ ضوٚرتھ کِہیٖنۍ۔ مےٚ چھُم نہٕ کھیوٚن بتہٕ پھوٚل تیٚلہِ کِہیٖنۍ۔ بہٕ کرٕ یِتھَے کٲٹھۍ آرام، بوٗزتھا؟ مگر مےٚ بٕتھِ کنہِ کٔرۍزِ نہٕ أزکی باد یِمن مَژن، پیٖرن، فقیٖرن ہٕنٛز کتھ بالکل تہِ کِہیٖنۍ۔ مےٚ چھِنہٕ یِم ٹارِ کھسان۔ نو واے عزیٖزو، ژٕ وٕچھ ژٕ کم کلام چھُکھ اورٕ کران۔ نو دوٚپمَے ژٕ وٕچھ، سٲنِس گامس منٛز یۄس تہِ کانٛہہ زنان چھِ، پرٛٮ۪تھ کٲنٛسہِ ہو چھُ اولاد مےٚ بغٲر۔ نو تِمو چھِ مےٚ وٕچھان سٲری نِچ نظرِ۔ نو اتھ منٛز کیٛاہ میٲنۍ غلطی؟ نو بہٕ نو ہٮ۪کَے برداشت کٔرِتھ زِ بیٛاکھ وٕچھِ مےٚ نِچ نظرِ، دپان زِ یہِ چھِ مۄکٕر زنان، أمِس چھُنہٕ اولاد تہِ کٕہٕنۍ۔ نو امے موٗجوٗب ہو چھسے ونان، مےٚ نیٖتو وۄنۍ کٲنٛسہِ نِش، بلاے لگے۔ نو سۄ مٲژو چھِ رٕژ۔ دوٚپمَے ژٕ کیٛازِ چھُکھ نہٕ یورٕچ کتھ سمجھان عزیٖزا؟ عزیٖزا، تہٕ میٲنۍ وٲنِج وٕچھ۔ نو ژٕ وٕچھ مےٚ کۭتیٛاہ خاص چھِ یتھ وٲنجہِ پٮ۪ٹھ۔ لٔج سا بلاے، وۄنۍ آستو مانان تہِ زانٛہہ یورٕچ کتھ۔ دوٚپمَے، ہے بس، وۄنۍ ہے گوٚو حد، وۄنۍ ہے گوٚو حد۔ ژٕ وٕچھ، ژٕ نَے چھَکھ سمجھان تہِ کِہیٖنۍ۔ نَے ٲخٕر تھوڑا بہت سونٛچ، سمجھ، گۄڈٕ دِ اَتھ دٮ۪ماغَس ہا کٲم۔ کران کم کلام چھَکھ ژٕ، وَنان کیٛاہ چھَکھ ژٕ؟ أکِس مَژِ نِش گژھکھا ژٕ تہٕ سۄ دِیی ژےٚ اولاد؟ یہِ کِتھ کٲٹھۍ چھُ مُمکِن؟ تَے دِنہٕ وول تہٕ نِنہٕ وول ہے چھُ صرف تہٕ صرف اللہ تعالیٰ۔ مگر تٔمِس بغٲر کِتھ کٲٹھۍ ہٮ۪کو أسۍ بیٚیِس کٲنٛسہِ مٔنٛگِتھ؟ نَے ژٕ وَن تَے مےٚ اَکھ کَتھ، وٕچھی، أسۍ ہے چھِ تَس اللہ تعالیٰ سٕنٛز عبادت کران۔ ہتے دیُن آسٮ۪س تہٕ دِیہِ ہے، مےٚ نَے چھُم نہٕ کٕہٕنۍ تہِ حرج، بوٗزتھا؟ سُے ہے چھُ بہتر زانان۔ میٛٲنۍ زندگی ہے چھِ آسان، کیٛازِکہِ مےٚ چھُ ہر ہمیشہِ تٔسۍ اللہ تعالیٰ ہَس پٮ۪ٹھ بھروسہٕ تھوٚمُت۔ بہٕ نَے گژھٕ نہٕ یِمن ژوٗرن پتہٕ پتہٕ کینٛہہ، یِمن پتہٕ منٛگہٕ بہٕ۔ نا، یہِ نَے چھُنہٕ جٲیِز گژھان بِلکُل کِہیٖنۍ۔ سمجھ یہِ کتھ، بیکل مہٕ بن، چٲر مہٕ بن، یِم چھِ ٹھٔگِل کران، بوٗزتھا؟ یِمن پتہٕ پتہٕ گٔے۔ واے عزیٖزا واے، دوٚپمَے اگر ژٕ موج آسکھ، ژےٚ ہو ترِہی فِکرِ، بوٗزتھا؟ ژٕ ہو زانہکھ ماجہِ ہُنٛد درد کیٛاہ چھُ آسان، کیٛاہ چھُ آسان أکِس ماجہِ ہُنٛد درد۔ مگر ژٕ ما چھُکھ، ژٕ چھُکھ نا اکھ مول، دِل چھُے سخت، بوٗزتھا؟ مٔہنوٮ۪ن چھُنا آسان ہر ہمیشہِ دِل سخت۔ ژےٚ ترِ نہٕ فِکرِ یہِ میٲنۍ کتھ۔ وَلو وقت اکھ ہو واتہِ، ییٚلہِ ژےٚ تہِ باسی نا اولاد سٕنٛز کمی، تیٚلہِ ہو دپکھ ژٕ پکھ وۄنۍ گژھو یِمنٕے نِش۔ یِمن از ژوٗر تہٕ فقیٖر چھُکھ ونان، یِمنٕے نِش ہو دپکھ، یِمنٕے نِش گژھو تہٕ یِمے کرن کینٛہہ، بوٗزتھا؟ وَلو ژےٚ ہو ترِ میٲنۍ کتھ فِکرِ۔ وَلو لگیو بلاے، بہٕ ہو شیرے بتہٕ پھوٚل، وَل کھےٚ بتہٕ پھوٚل۔ وَل ژھۄٹرا، وَل ژھۄٹرا، بہٕ کرٕ برداش۔ خبر یہِ عزیٖز کوٚت گوٚو؟ ییٚتہِ چھا گۄڈٕ ییٚتنَس ٹھہران؟ مےٚ باسان بہٕ کرٕ کٲم، بہٕ نیرٕ نٮ۪بر کُن۔ مےٚ گوٚو زَن یِہوٚے دم ہیوٗ یَتھ سیٖنَس۔ بہٕ نیرٕ نٮ۪بر کُن، بہٕ چَمَے تازٕ ہوا۔ بہٕ تہِ چھَس آسان وۄنۍ ییٚتھۍ کمرَس منٛزٕے بِہِتھ۔ ییٚمہِ کمرٕ منٛز تہِ چھَس نہٕ بہٕ نٮ۪برٕے نیران۔ مےٚ باسان بہٕ نیرٕ نٮ۪بر کُن، بہٕ دِمَے نٮ۪بر کُن نظر بازرَس کُن۔ دوٚپمَے سلیٖمَے، دوٚپمَے مگر اَکھ کَتھے وَنَے۔ ژٕ وٕچھ یِم اولادٕے چھِ آسان اللہ تعالیٰ سٕنٛز نعمت چھَنَے۔ لگی بلاے وٕچھ سٲنۍ یِم شُرۍ کِتھ کٲٹھۍ چھِ گِنٛدان۔ خۄدا تھٲینَکھ ہر ہمیشہِ سلامت۔ بوٗزتھٕے؟ اہنہِ پوٚز چھکھ ونان۔ مگر پتھ کُن تراو نظر، آیہِ یہِ ڈٲن۔ اگر أہنٛز نظر پیٚیہِ نہ سانٮ۪ن شُرٮ۪ن پٮ۪ٹھ، نَے مُمکِن چھُ یِمن تہِ ما سپدِ کینٛہہ۔ اللہ تعالیٰ کٔرِن سانٮ۪ن شُرٮ۪ن گۄڈٕ رحم۔ ہتے أہنٛز نظر ٲسۍ ہے تیز۔ أمے کھیٛاونو سُہ نیٚچوٗ، أمۍ سۭتۍ زایو سُہ نیٚچوٗ، بوٗزتھے؟ مگر یہِ چھِنہ شِکس لٔدِنۍ۔ أہنٛدِ وجہ سۭتۍ موٗد یِمن سُہ نیٚچوٗ تہِ بچپنسٕے منٛز۔ سُہ اوس بٮ۪مارٕے، زاو سُہ۔ یہِ نَے چھے اصٕل زنان، بوٗزتھٕ؟ أہنٛز نظر اگر سانٮ۪ن شُرٮ۪ن پٮ۪ٹھ پیٚیہِ، یہِ نَے اَسہِ واتہِ پرٛابلِم یِمن شُرٮ۪ن کینٛہہ۔ تو دَپمو، نیٖرِو، أژِو اندر، أژِو سٲری اندر، نیٖرِو، وۄنۍ لگِوٕ نظر أہنٛز۔ یَوٕ چھو مٔکٕر زنان، یَوٕ چھو تیز زنان، بوٗزوٕ؟ وۄنۍ لگِوٕ نظر أہنٛز۔ نیٖرِو جل جل، أژِو اندر سٲری شُرۍ۔ واے میانہِ خۄدا صٲبہ، ژٕ وٕچھ کیٛاہ چھِ یِم سونٛچان، یِم ییٚمہِ گامچہِ یِم زنانہٕ مےٚ مُتعلِق۔ یِمن چھَنہٕ پَے بہٕ کوٗتاہ چھَس أمِس اولادَس پنٛنِس ترسان۔ مگر تَمہِ پٮ۪ٹھ تہِ چھِ یِم مےٚ پٮ۪ٹھ لگاوان اِلزام زِ بہٕ چھَس شرٛٲپِتھ۔ مےٚ کیٛاہ کوٚر؟ یہِ اللہ تعالیٰ ہَن لیوٚکھمُت اوس، تی ووت میٲنِس نصیٖبَس۔ واے میانہِ خۄدا صٲبہ، یہِ کیٛاہ چھُ مےٚ پٮ۪وان بوزُن پانَس مُتعلِق؟ بہٕ کشرٲپِتھ چھَس، میٛانہِ خۄدا صٲبا۔ وۄنۍ چھُے ژےٚ تامَتھ، وۄنۍ کر کینٛہہ، نَتہٕ دِن نہٕ مےٚ یِم گامہٕ وٲلۍ ییٚتہِ تہِ روزنہٕ کِہیٖنۍ۔ واے میٛانہِ خۄدا صٲب۔ یہِ یِن آز سٲزِس اورٕ، تٔمِس وَنہٕ بہٕ آز زِ مےٚ سۭتۍ کیٛاہ کیٛاہ چھُ سَپدان۔ تٔمِس کَتہِ چھِ پَے؟ دۄہَس چھُ آسان پانہٕ اوٗرۍ۔ تٔمِس کَتہِ گٔے پَے زِ زَنانہٕ کۭژاہ کَتھٕ چھِ آسان پٔتۍ کِنۍ کَران؟ یہِ یِن سُہ اورٕ آز، دَپَس زِ مےٚ نہِ کٲنٛسہِ پیٖرَس ویٖرَس نِش۔ بہٕ تہِ مانَس نہٕ کینٛہہ۔ بہٕ تہِ گٔیَس وۄنۍ پاگل، بہٕ تہِ ہٮ۪کہٕ نہٕ وۄنۍ برداش کٔرِتھ یِم طعنہٕ بِلکُل تہِ کِہیٖنۍ۔ ٲخٕر بہٕ تہِ چھَس اَکھ موج۔ میون دِل چھُنہ ترسان زِ اولاد گوٚژھُم آسُن، پَنُن اولاد گوٚژھُم آسُن۔ مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ اولادٕے آسان سٲلِم کینٛہہ۔ وۄنۍ کیٛاہ، بہٕ چھَس اَکھ موج، اولاد سٕنٛدِ موٗجوٗب چھَس ترسان۔ کینٛہہ غلط چھَسا کران؟ غلط چھَسا منٛگان کینٛہہ؟ ہتا عزیز صٲبا، دوٚپمَے ہا أمِس خانٛدارنہِ ٲسۍ زِ ہا وَنان، أمِس ٲسۍ زِ ہا وَنان گَرے۔ دوٚپمَے ہا سٲرسٕے گامَس منٛز ہا چھِ کرٛٮ۪کھ۔ دَپان ہا عزیزٕنۍ خانٛدارِنۍ یۄس زَن چھِ، دَپان سۄ ہا چھِ شرٲپِتھ۔ دَپان تٔمۍ ہا کھیٛانو پَنُن بَچہٕ بَچپَنسٕے منٛز۔ دوٚپمَے ہا گامَس منٛز ہا چھِ یِم کَتھٕ عام، بوٗزتھا؟ دوٚپمَے ہا أمِس ہا ٲسۍ زِ وَنان گَرسٕے منٛز بِہُن۔ کیٛازِ باقٕے بَچہٕ تہِ ہا چھِ کھوژان أمِس وٕچھِتھ وۄنۍ۔ تِمَن ہا چھُ وۄنۍ دٮ۪ماغَس منٛز بیوٗٹھمُت زِ سُہ چھِ شرٲپِتھ چھےٚ سۄ۔ بوٗزتھا؟ ہیا دم کر، دم کر، دوٚپمَے، ژٕ کِتھ کٔنۍ چھُکھ یِم کلام کران؟ ہے، ژےٚ نا پَزی نہٕ یہِ کلام کرُن کینٛہہ۔ دوٚپمَے ہا تھوڑا سوٗنٛچ زِ ہا، وَنان کیٛاہ چھُکھ ژٕ؟ یِم ما چھی مغٕز ژےٚ ڈٔلمٕتۍ؟ ہیا سۄ ہا چھِ مےٚ خانٛدارِنۍ۔ دوٚپمَے ہا، تُہۍ چھِوا یِمَن گامہٕ کَتھَن پٮ۪ٹھ، لُکہٕ کَتھَن پٮ۪ٹھ چھِوا تُہۍ دھیان دِوان؟ دوٚپمَے ہا، اگر خرٲبی چھَنہ آسان پھٔہلٕنۍ، سۄ خرٲبی ہٕنٛز کَتھ ہا چھِ پھٔہلان واو۔ مگر حقیٖقت ہا چھِ روزان چھٔپِتھ۔ بوٗزتھا؟ لُکن ہا چھُ خۄش گژھان، تِم ہا چھِ پھٔہلاوان یِم خبرٕ، پنُن ہا چھُس بیٚیہِ مِلاوان، پکناوان ہا چھِ برونٛٹھ کُن۔ مگر تھوڑا بہت سوٗنٛچ زِ ہا، ہیا ژےٚ توتہِ حرف زٕ ژور چھِی پٔرمٕتۍ، ژٕ چھُکھا یِمن کتھن پٮ۪ٹھ وِشواس کران؟ مگر کِہیٖنۍ چھُکھ نہٕ ژٕ۔ دوٚپمَے ہا، مےٚ بٕتھِ کنہِ گژھٕ دفعہ، دفعہ گژھٕ مےٚ بٕتھِ کنہِ۔ سۄ چھِ مےٚ خانٛدارِنۍ، ژےٚ کِتھ کٔنۍ کٔرٕتھ تٔمِس مُتعلق کتھ؟ ژےٚ نا پزی نہٕ تٔمِس مُتعلق یہِ کلام کرُن۔ ہاے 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 عزیز صٲب، ہتا عزیز صٲبا، ژےٚ چھے کھسان شرارت۔ ہتا مےٚ ہا ووٚنمے تی یُس زن حقیٖقت چھِ۔ دوٚپمَے ہا وٕچھِ پانے گامس منٛز سٲری کیٛاہ کتھٕ چھِ کران۔ لُکھ ہا چھِ کھوژان، بوٗزتھا؟ کٲنٛسہِ بچس نا چھِنہٕ تُہنٛدۍ کِنۍ دِوان نیرنہٕ تہِ کِہیٖنۍ۔ سارے ماجہِ ہا چھِ پننٮ۪ن بچن تھاوان گرس منٛز ژوٗرِ، دپان ہا چھِکھ، دپان اپٲرۍ مہٕ نیٖرِو کِہیٖنۍ، یہِ چھو شرٲپِتھ زنان، بٔلۍ لگِوٕ أہنٛز نظر، أمِس چھو مٕکٕر نظر۔ دوٚپمَے ہا میٲنۍ کیٛاہ غلطی چھِ؟ ژٕ چھُکھ بٔلۍ مےٚ پٮ۪ٹھ ترٛوشان۔ اہن، مےٚ پٮ۪ٹھ کیٛازِ چھُکھ ترٛوشان؟ مےٚ پٮ۪ٹھ کیٛازِ چھُکھ شرارت کڑان؟ دوٚپمَے اگر وَنُن چھُے تِمنٕے گامہٕ والٮ۪ن وَن تہٕ۔ اہن، مےٚ ہا وَنیومَے ژےٚ بٲے برادٔری موٗجوٗب، مےٚ ہا دوٚپ توتہِ لگٲوٕے کٲنٛسہِ کٔنۍ ؤنۍ أمِس خانٛدارنہِ، گژھِ پَتہٕ پرٛابلِم۔ اہن، بھابھی جی چھِ، اہن، سۄ آسَن بہٕ پَنٕنۍ بیٚنہِ مانان۔ اہن، مےٚ کیٛاہ تۄہہِ سۭتۍ؟ بہٕ ژےٚ سۭتۍ کاربار کران، مےٚ چھا چون ضد کینٛہہ؟ چانے موٗجوٗب ہا وَنیومَے چارِ، اَدٕ ژےٚ کھٔژٕے اورٕ شرارت۔ ہیا، یِم گٔیا گامچہِ زنانہٕ، یِم کیٛاہ تھٮ۪کناوَن مےٚ زِ یِمَن چھِ شُرۍ، یِم ہا گژھن پنٛنٮ۪ن شُرٮ۪ن اَصٕل تربیت دِنۍ۔ مگر وٕچھِ کیٛاہ چھِ یِم پنٛنٮ۪ن شُرٮ۪ن، پنٛنٮ۪ن بچن کیٛاہ چھِ یِم ہیٚچھناوان۔ یِمَے بچہِ کرنا بٔڑِتھ یِمَن سۄچھ۔ مےٚ نا چھُم نہٕ فِکرے تران۔ دوٚپمَے یا ژےٚ ہا کوٚرُتھ پنٕنۍ کِنۍ جان، ژےٚ ووٚنُتھ مےٚ۔ مگر اَکہِ لٹہِ سونٛچہِ، یہِ ہا چھُ سٲلِم تٔسۍ رۄبِ کایناتس تامتھ آسان۔ یِم شر نہ گژھن نہٕ دِلس منٛز تہٕ دٮ۪ماغس منٛز پالٕنۍ کینٛہہ۔ یِم ہا چھِ بنان زہر أکِس انسانس خٲطرٕ۔ اَسہِ نا پزِ نہٕ یِمن شرن پٮ۪ٹھ یقیٖن تھاوُن بِلکُل تہِ کِہیٖنۍ۔ دوٚپمَے ہا، دیوگام وَنیل وننہٕ، تِمن کیٛاہ چھُ وَنُن؟ نۄقصان ہا چھُکھ پانسٕے، بوٗزتھا؟ تِم ہا روزن حقیٖقت نِش دوٗر۔ بس یِمن شرٲپِتھ کتھن پٮ۪ٹھ تھاوان وِشواس۔ تِم نا دِن نہٕ شُرٮ۪ن نٮ۪بر نیرنہٕ کِہیٖنۍ۔ سۄ ما چھِ سٲنۍ غلطی؟ اہن، نۄقصان ہا چھُ تِمنٕے۔ اَسہِ کیٛاہ؟ نو دوٚپمَے عزیزا، دوٚپمَے عزیزا، ژےٚ ما چھِ میون بیٚہوان؟ نو دوٚپمَے ژٕ وٕچھ گامہٕ وٲلۍ کیٛاہ کیٛاہ چھِ وَنان مےٚ مُتعلِق۔ نو بہٕ چھَسو شرٲپِتھ، بہٕ کۄسو شرٲپِتھ چھَس؟ نو مےٚ گُزریو اولاد، سۄ چھِ میٲنۍ غلطی۔ نو تَتھ منٛز کیٛاہ میٲنۍ غلطی چھِ؟ یِم نو چھِنہٕ دِوان پنٛنٮ۪ن شُرٮ۪ن نٮ۪بر نیرنَے مےٚ وٕچھِتھ۔ یِمو چھِ دروازٕ کران بنٛد، دارِ کران بنٛد۔ دَپان حظ چھِکھ، یہِ نظر لگِوٕ أہنٛز تہٕ أمِس چھو نظر شرٲپِتھ۔ نو بہٕ چھَسو مٕکٕر زنان عزیزا۔ میٲنۍ کیٛاہ غلطی؟ وٕچھ، اگر اللہ تعالیٰ ہن مےٚ تہِ میون اولاد آسہِ ہن زِندٕ تھوٚمُت، بہٕ ما پزٕ ہا، مےٚ ما پیٚیہِ ہن یِم کتھٕ بوزنہِ آز عزیزا۔ مگر وۄنۍ نو مانَے بہٕ عزیزا۔ وۄنۍ نیوٗ مےٚ ژٕ تٔمِس ماجہِ نِش، نتہٕ نہٕ مےٚ کٲنٛسہِ پیرس نِش۔ بہٕ نو مانَے وۄنۍ بِلکُل تہِ کِہیٖنۍ۔ بوزتھا عزیزا، بہٕ نہ ہٮ۪کَے وۄنۍ برداشت۔ وٕچھ چٲڑ، وٕچھ چارِ کتھ کیٛاہ چھِ کران۔ ہاے، مےٚ حظ چھِ پَے یِم گامہٕ وٲلۍ کیٛاہ چھِ وَنان اَسہِ مُتعلِق تہٕ یِم کیٛاہ چھِ سونٛچان۔ مگر دِ ژٕ یِمن سونٛچنہٕ، یِمن کیٛاہ چھُ سونٛچُن۔ نۄقصان ہاے چھُکھ پانسٕے۔ اللہ تعالیٰ ہاے چھُ بہتر زانان زِ أسۍ کیٛاہ چھِ۔ بوٗزتھے؟ مگر اگر أسۍ تہِ یِمنٕے کتھن دھیان تھاوو نے، تیٚلہِ نے ہٮ۪کو برونٛٹھٕے پٔکِتھ۔ یہِ ہاے چھُ اللہ تعالیٰ سٕے تامتھ آسان۔ ژٕ کیٛاہ چھکھ ہمت ہاران؟ انشاءاللہ سانہِ دُعا ہاے گژھن قبوٗل، سانہِ نٮ۪ماز عبادت سٲنۍ ہاے گژھِ قبوٗل۔ اَسہِ تہِ ہاے سوزِ سُہ اللہ تعالیٰ اولاد، سُہ ہاے چھُ تھوٚد تہٕ بوٚڑ۔ مےٚ ہاے چھَم وۄمید تٔمِس پٮ۪ٹھ۔ مگر اگر ژٕ وۄمید پھٕٹرٲوٕتھ، تیٚلہِ نَے لَگَن نہٕ سانہِ یِم عبادتہٕ کُنے۔ اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیی بھروسہٕ۔ کَتھ نَژَکھ یِمَن پیٖرَن تہٕ فقیٖرَن پَتہٕ پَتہٕ؟ یِمَے چھِ ٹھگ، یِمَے کَرنَے بٔلۍ ٹھٔگِل، یِمَے کھٮ۪نَے رۄپیہِ 10، بیٚیہِ نَے دِن۔ نہ عزیٖزا، ژےٚ سَمجِتھ نہٕ میٛٲنۍ کَتھ کِہیٖنۍ۔ بَس، بَس، وۄنۍ نہ وَنَے ژےٚ بہٕ کِہیٖنۍ۔ وۄنۍ یہِ مےٚ کَرُن چھُنہ، تہِ کَرٕ بہٕ پانَے۔ بَس، ژٕ روز دُعا دۄیہِ خٲر کَران، بوٗزتھا؟ ژٕ روز اللہ تعالیٰ ہَس منٛگان۔ مگر دوٚپمَیو، یِمو چھِ نیک نفر، یِم مَژٕ وَژٕ، یِم پیٖر، یِمو چھِ نیک۔ اگر نہٕ یِہِنٛدِ سۭتۍ تہِ مِلہِ تہٕ تیٚلہِ کٕہٕنٛدِ سۭتۍ مِلہِ؟ دوٚپمَیو، بہٕ ہاو گژھٕ، بہٕ ہاو گژھٕ۔ مےٚ نو چھُنہٕ وۄنۍ تاپھ بِلکُل تہِ کِہیٖنۍ۔ میون دِل ہاو آو وۄنۍ پھٹنَس، سیٖنہٕ آم پھٹنَس۔ بہٕ نہ ہٮ۪کہٕ وۄنۍ روٗزِتھ اولاد بغٲر بِلکُل تہِ کِہیٖنۍ۔ بہٕ ہاو گژھٕ، بہٕ ہاو گژھٕ، بہٕ ہاو وٕچھٕ کٲنٛسہِ مَژِ وَژِ نِش ہاو گژھٕ۔ دَپَس، میون کر کینٛہہ چارٕ، میون کر کینٛہہ چارٕ تہٕ مےٚ دِن اولادہ وولادہ کُنہِ طریٖقَس منٛز۔ بوٗزتھا، مےٚ نو چھُنہٕ وۄنۍ وٕچھُن کِہیٖنۍ تہِ۔ دوٚپمَے، مگر اگر ژےٚ یُتھ کانٛہہ کار کوٚرُتھ نَے، میٛانہِ دِلہٕ منٛز ہاے نیرِ چون سٲلِم محبت۔ بوٗزتھَے؟ تیٚلہِ نَے وٕچھے نہٕ بہٕ تَمہِ نظرِ ژےٚ پَتہٕ کِہیٖنۍ تہِ۔ بوٗزتھَے؟ سون رِشتہٕ ہاے پَکہِ، مگر چون یُس زَن عزت چھُ، مُقام یُس میٛٲنِس دِلَس منٛز چھُنَے، سُہ نَے روزی نہٕ تیُتھ کِہیٖنۍ۔ بوٗزتھَے؟ خۄدا تعالیٰ ہَس پٮ۪ٹھ تھاو تۄہہِ بھروسہٕ۔ مہربٲنی کٔرِتھ بوز تۄہہِ میٛٲنۍ کَتھ۔ مَتہ یہِ تہٕ گام والٮ۪ن ہٕنٛزن کَتھَن پَتہٕ مَتہ یہِ تہٕ جذباتَن لاینہٕ۔ یِم گام وٲلۍ ہاے چھِ کینٛہہ تہِ وَنان۔ یِہٕنٛز کٲم ہاے چھِ آسان کَتھٕ کَرنہِ۔ مگر ژٕ کیٛازِ چھَکھ پانَس شانٛش کھالان؟ ژٕ کیٛازِ یہِ چھَکھ پانَس پرٛابلِم کَران؟ مَے کَر، مَے کَر وٕنکٮ۪س پرٛابلِم پانَس۔ نہ دوٚپمَے میٛانہِ بیٚنہِ، دوٚپمَے وۄنۍ گٔے حد۔ دوٚپمَے بہٕ ہا تھٔچِس أمِس عزیٖزَس وۄنۍ وۄنۍ زِ مےٚ نہِ تہٕ کٲنٛسہِ نِش، مےٚ دیٛاناو تہٕ پھۄکھ کٲنٛسہِ نِش، مےٚ کَرناو تہٕ کیٛاہ۔ دوٚپمَے وۄنۍ تھٔچِس بہٕ، مگر سۄ تہِ نَے چھُنہٕ میون کَتھ بوزان بِلکُل تہِ کِہیٖنۍ۔ بَس، وۄنۍ چھَم ژےٚ پٮ۪ٹھ اُمید۔ دوٚپمَے ژٕ ہَے زانہِ ہَن سۄ مٔژ آرام سان۔ تیٚلے لٔج سۄ بَلاے، مےٚ نِکھ نہ تٔمِس مَژِ نِش۔ بہٕ ہا دَپہٕ ہا تٔمِس، دَپہٕ ہَس مےٚ چھُم نہٕ اولادہ وولادہ کِہیٖنۍ تہِ۔ بوٗزتھَے، مےٚ نہِ تۄہہِ کٲنٛسہِ پیرَس نِش۔ بہٕ ہا دَپہٕ ہا تٔمِس مےٚ چھُنہٕ اولادہ وولادہ کِہیٖنۍ تہِ۔ واے، مےٚ تہِ حظ چھُم اولاد سُنٛد شوق تہٕ طمع۔ دوٚپمَے وَلَے میٛانہِ بیٚنہِ، وَلَے مےٚ تہِ سۭتۍ مہربٲنی کٔرِتھ۔ ہَتَے میٛانہِ بیٚنہِ، ٹھیٖک حظ چھُ۔ ماے برگام، ماے برگام، وَلَے بہٕ ہَے نِمَتھ ژٕ سۭتۍ۔ بہٕ ہَے یِمَے ژےٚ تَس مَژِ نِش سۭتۍ۔ ہَتَے بہٕ ہَے ہٮ۪کہٕ چون دُکھ درد سَمجِتھ۔ نَے بہٕ تہِ حظ چھَس اَکھ موج۔ ژےٚ پَیی چھے، ژےٚ پَیی چھے أکِس ماجہِ کوٗتاہ چھُ آسان طمع أمِس اولاد سُنٛد۔ وَلَے کینٛہہ نَے چھُنہٕ۔ وَلَے بہٕ ہَے یِمَے لَگے میٛانہِ بیٚنہِ سۭتۍ۔ پَکہِ، پَکہِ أسۍ نیرو ییٚمہِ دَمہٕ تہٕ بہٕ ہَے گژھٕ گۄڈٕ ژےٚ سۭتۍ۔ السلام علیکم۔ ہا دوٚپمو حظ، دوٚپمو حظ، آز حظ آیَس واریاہ کٲلۍ بعد تۄہہِ نِش۔ مےٚ حظ چھُم طمع تہٕ عرض رَژھ۔ مےٚ حظ چھَم یہِ بیٚنہِ، یہِ ہسا سُہ تَتہِ چھَم بِہِتھ۔ ہَتہٕ حظ کیٛاہ حظ وَنو، أمِس حظ اوس بِچارِ اَکھ اولاد دیُتمُت اللہ تعالیٰ ہَن۔ مگر سُہ حظ اوس بٮ۪مار، سُہ حظ گُزریو بَچپَنسٕے منٛز۔ وۄنۍ حظ آیہِ یہِ ژےٚ نِش۔ دَپان حظ مےٚ نہِ تَس مَژِ نِش تہٕ سۄ دِیہِ ہَم پھۄکھ۔ دَپان سۄ دِیَم پھۄکھ تہٕ مےٚ تہِ ما بَنہِ ہا اولادہ وولادہ۔ بوٗزتھا، اَوَے حظ أنِم وۄنۍ تۄہہِ نِش۔ یہِ حظ چھَم پَنٕنۍ بیٚنہِ حظ، پَنٕنۍ بیٚنہِ۔ بوٗزوا، تَلہٕ حظ وۄنۍ مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ وۄنۍ کٔرۍتو کینٛہہ۔ وۄنۍ حظ یہِ حظ گٔے وۄنۍ پاگل۔ أمِس نہ حظ چھُنہٕ وۄنۍ دٮ۪ماغ تہِ کَران کٲمٕے۔ وۄنۍ حظ اولاد دادِ گٔمٕژ پاگل۔ اچھا گوٚو ٹھیٖک۔ نَے ژےٚ چھے لَگیا بَلاے پَیی زِ یُس مےٚ نِش یِوان چھِ تٕہٕنٛز کٲم ہَے چھِ نیران۔ مگر میٛٲنۍ تہِ چھِ تھوڑا بہت ڈِمانٛڈ۔ دوٚپمَے اگر ژٕ میٛٲنۍ کٲم کٔرٕتھ، بَس، چانہِ بیٚنہِ ہٕنٛز کٲم تہِ ہَے سَپدِ۔ بَسے اگر تھوڑا بہت پونٛسہٕ وونٛسہٕ مِلہٕ ہَن، سۄن جوٲہِرات مِلہِ ہا، بَس، بہٕ ہَے کَرٕ ہا أہٕنٛز کٲم دۄن دۄہَن منٛز۔ بوٗزتھا، أمِس تہِ ہَے مِلہِ ہا اولاد سٕنٛز خوشی۔ مگر ییٚلہِ میٛٲنۍ کٲم گژھِ تیٚلے، نَتہٕ چھے پَیی ژےٚ، نَتہٕ گژھِ، نَتہٕ روزِ یہِ کٲم تہِ یِتھَے کٲٹھۍ۔ نہ حظ لٔج سوا بَلاے، نہ حظ ؤلِو حظ کَرو حظ پونٛسَن ہُنٛد اورٕ یورٕ کینٛہہ جُگاڑ۔ مگر یہِ حظ گٔمٕژ وۄنۍ پاگل۔ أمِس نہ حظ یِوان اولاد دادِ وۄنۍ أتھۍ تہِ کِہیٖنۍ۔ گامہٕ وٲلۍ حظ چھِس کَتھٕ کَران، دَپان چھِس، "ژٕ چھَکھ شرٛٲپِتھ۔ وۄنۍ حظ کٔرۍزیو کینٛہہ۔ ؤلِو بہٕ وَنہٕ أمِس، أسۍ حظ کَرو کَتھ اَتھ مُتعلِق تہٕ أسۍ حظ یِمو تیٚلہِ بیٚیہِ۔" اہن حظ آ، پونٛسَے یوت أنِو تُہۍ تہٕ تُہٕنٛز کٲم حظ گژھِ۔ بَس، دۄن دۄہَن منٛز کَرٕ بہٕ تُہٕنٛز کٲم، مہ ہیٚیِو تُہۍ ٹٮ۪نشَن۔ نَے دوٚپمَے میٛٲنۍ بیٚنے، دوٚپمَے چٲنۍ کٲم ہَے کٔر مےٚ، مگر أمِس مَژِ تہِ حظ چھُے پٮ۪وان تھوڑا کینٛہہ دیُن۔ اگرے گَرِ پونٛسہٕ وونٛسہٕ، دوٗر ووٗر، بالی والی چھُے، تیٚلہِ ہَے أنۍزِ سُہ۔ بوٗزتھا، سُہ ہَے دِمو أمِس۔ ہَتَے تِم پونٛسہٕ، تِم بالی دوٗر ہَے مِلنَے ژےٚ کُنہِ تہِ ساتہٕ۔ مگر اولاد ہے گوٚو اولادٕے، بوٗزتھا؟ اگر چھُے کینٛہہ تہٕ أنۍ زِ ہا تیٚلہِ، دِمہوسَے، ژھٕنسہِ بلاے، بوٗزتھا؟ دِمہوس تہٕ ژےٚ تہِ مِلی اولاد، بوٗزتھا؟ اولاد سٕنٛز خوشی ہے چھِ ساروی پونٛسو کھۄتہٕ بٔڑ خوشی۔ نَے دوٚپمَے، مےٚ حظ چھِم گرِ بالی زٕ، بیٚیہِ چھِم رۄپیَس 5000، بوٗزتھا؟ نَے بہٕ ہے اَنہٕ سٲلِم یوٗرۍ، بوٗزتھا؟ اگر توٚمُل دانہِ وانہِ تہِ رَٹہِ نہ، بہٕ ہے دِمَس سٲلِم۔ مگر مےٚ حظ چھُس اولاد ضوٚرَتھ۔ بہٕ حظ چھَس وۄنۍ پاگل گٔمٕژ، لٔج سا بلاے۔ مےٚ نہ چھُم نہٕ وۄنۍ برداشت تہِ کِہیٖنۍ۔ بس، بس ہے گوٚژھ مےٚ اولاد مِلُن، بہٕ ہے دِمہٕ أمِس سٲلِم کینٛہہ۔ بہٕ ہے اَنہٕ سٲلِم تِم بالی سۄن وۄن، یہِ تہِ مےٚ چھُنہ گرِ۔ بہٕ ہے اَنہٕ سٲلِم، بہٕ دِمَس ماے بَر غم۔ اَدٕ میٛٲنۍ بیٚنہِ، تیٚلہِ نَے چھِی پَرواے کٕہٕنۍ، بوٗزتھا؟ تیٚلے سمجھ ژٕ چٲنۍ کٲم تہِ گٔے تیٚلہِ۔ مہ بَر غم تیٚلہِ۔ نیر ژٕ، چٲنۍ کٲم تہِ گٔے، بہٕ تہِ نیرَے وۄنۍ گَرَے، بوٗزتھا؟ نیر، یِنہٕ تٔمِس عزیٖزَس وۄنۍ شک گژھِ ہے۔ اَتَے صُبحٲے پَتہٕ تھاپڑ واپڑ ژھٕنی، گژھی پرٛابلِم۔ دوٚپمَے میٛٲنۍ بیٚنہِ، پنٛنِس اولاد سٕنٛدِ موٗجوٗب اگر مےٚ پھاسہِ تہِ پیٚیہِ نہ کھسُن، بہٕ ہے کھسہٕ، بہٕ ہے کھسہٕ، مگر بہٕ ہے چھُسَن پَنُن اولاد وٕچھُن چاہان۔ بہٕ نَے ہٮ۪کہٕ اولاد وٕچھِتھ بغٲر مٔرِتھ بِلکُل تہِ کِہیٖنۍ۔ میون دِل نَے روزِ سکوٗنَس منٛز بِلکُل تہِ کِہیٖنۍ۔ بوٗزتھا؟ تیٚلہِ ٹھیٖک حظ چھُ۔ تیٚلہِ نیر رۄبَس حوالہٕ، بہٕ ہے اَنَے پَگاہ تِم دوٗر بالی یوٗرۍ۔ بیٚیہِ اَنَے بہٕ پونٛسہٕ تہِ تہٕ أسۍ ہے دِمو أمِس مَژِ۔ مےٚ ہے مِلہِ ہَم اولاد، اولاد ہے مِلہِ ہَم۔ السلام علیکم ورحمۃ اللہ۔ اَسہِ چھِ اُمید زِ تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ تہٕ اَصٕل پٲٹھۍ۔ بیٚیہِ چھُ تُہُنٛد شُکریہ اگر تۄہہِ یہِ سٲلِم ویٖڈیو وٕچھِو۔ ویٖڈیو کٔرۍزیو شِیَر، لایِک تہٕ کومٮ۪نٛٹ کٔرۍزیو ویٖڈیوَس اگر تۄہہِ ویٖڈیو پَسنٛد آوٕ۔ بیٚیہِ ؤنِو زِ تۄہہِ کِژھ باسیوٕ یہِ دٔلیٖل، تاکہِ أسۍ تہِ پَکناوو یہِ دٔلیٖل تہِ برونٛٹھ کُن تہٕ یہِ ڈرٛاما تہِ برونٛٹھ کُن۔ یہِ چھُ اَکھ مَزٕدار ڈرٛاما یۄس تۄہہِ سٮ۪ٹھاہ مَزٕ لَگِوٕ۔ اِنشاء اللہ تُہۍ تھٲیِو چَنَل سَبسکرایب کٔرِتھ۔ أسۍ تہِ کھالو دۄہَے دۄہَے اَکھ اَکھ پارٹ۔ أسۍ تہِ پَکناوو پَنٕنۍ یہِ چَنَل برونٛٹھ کُن۔ یہِ سٲنۍ چَنَل چھِ تیٚلے ییٚلہِ تُہۍ سپورٹ دِیِو۔ اگر نہٕ تُہۍ سپورٹ دِیِو تہٕ أسۍ تہِ چھِنہٕ تیٚلہِ کِہیٖنۍ۔ تھٲیِو پَنُن خیال، أسۍ مِلو بیٚیِس کُنہِ ویٖڈیوَس منٛز۔ اما سنا کوٚت گٔے یہِ خانٛدارِنۍ میٲنۍ؟ مےٚ چھُنہٕ فِکرے تران، خبر أمِس کیٛاہ گوٚو۔ صرف چھِ اولاد تہٕ اولاد کران۔ ووٚنمَس، رۄبَس پٮ۪ٹھ تھاو یقیٖن، مگر یورٕچ کَتھ چھَنہٕ زَن سمجھنی۔ زَن تہِ چھَس نہٕ یورٕچ کَتھ فِکرے تران۔ کَرٕ کیٛاہ بہٕ؟ أمِس چھِ باسان شاید بہٕ چھُس اَکھ مول، میون دِل چھُ سخت۔ مگر یہِ چھَس نہٕ پَے، أکِس مٲلِس یوٗتاہ اولاد سُنٛد ضروٗرت چھُ آسان، شوق تہٕ طمع چھُ آسان، تیوٗت چھُنہٕ مےٚ باسان ماجہِ تہِ آسان کِہیٖنۍ۔ مگر تَمیُک مطلب ما گوٚو زِ أسۍ کَرو ہُپٲرۍ یَپٲرۍ، أسۍ گژھو یِمَن پیٖرَن فقیٖرَن نِش؟ کیٛازِ چھَنہٕ یہِ میٛٲنۍ خانٛدارِنۍ سمجھان زِ دِنہٕ وول تہٕ نِنہٕ وول چھُ بس اللہ تعالیٰ؟ کیٛاہ کَرٕ بہٕ؟ اَدٕ میٛٲنۍ بیٚنہِ، ٹھیٖک پٲٹھی چھَکھَے؟ اَصٕل پٲٹھی چھَکھا؟ دوٚپمَے، اوٚنتھٕے کینٛہہ مال وال، سۄن وۄن؟ نَے لَگیا، نَے لَگیا، ژےٚ وَنیوتھ نہ مےٚ چھی تِم بالی زٕ۔ نَے تِم أنۍتھَے۔ اَتَے أمِس مَژِ نَے چھی پانَس خٲطرٕ آسان یِم۔ أمِس ہَے چھی، اور چھِنہ یِوان أمِس واریاہ لُکھ۔ اَتَے ییٚمِس مرضی گژھٮ۪س تہٕ تٔمِس تُلان تہٕ دِوان۔ بوٗزتھا؟ نَتہٕ کیٛاہ أمِس ڈاکھ چھےٚ کَرُن یِمَن پونٛسَن؟ ہَتَے، یِم نَے چھی پونٛسَن پَتہٕ پَتہٕ آسان، بوٗزتھا؟ دوٚپمَے، اوٚنتھا وۄنۍ ژےٚ، پَتَے گژھِ ژیر، پَتَے نیرو تیٚلہِ۔ نَے دوٚپمَے، مےٚ چھَنہ پَے۔ ہَتَے یِمَے چھِ نیک آسان، کیٛاہ گوٚو ژےٚ؟ بہٕ کَرَے یِمَن پٮ۪ٹھ شک۔ ژےٚ ہے ووٚنُے مےٚ گۄڈَے، ژےٚ ہے ووٚنُے مےٚ میٛٲنۍ بیٚنہِ گۄڈَے۔ دوٚپمَے مےٚ چاہے کینٛہہ تہِ پیٚیہِ نہ کَرُن، بہٕ ہے کَرٕ، مگر مےٚ ہے چھُم اولاد ضوٚرَتھ۔ بہٕ نَے ہٮ۪کہٕ اولاد بغٲر روٗزِتھ بِلکُل کِہیٖنۍ۔ ژےٚ ہے ووٚنُے مےٚ گۄڈَے، مےٚ چھِم گَرِ بالی، بہٕ اَنَے تِم۔ بیٚیہِ ٲسِم رۄپیَس 5000، تِم تہِ ہے أنِم۔ پَکہِ، پَکہِ، پَتَے گژھِ ژیر۔ مےٚ باسان أسۍ نیرو۔ بوٗزتھا، عزیٖز تہِ ما آسہِ اورٕ پَکان۔ اگر سُہ وٕچھِ گَرِ چھَنہٕ یہِ کِہیٖنۍ تہٕ تٔمِس ما کھسہِ شرارت۔ سُہ دَپہِ، خبر کوٚت چھِ گٔمٕژ، خبر کوٚت چھِ وٲژمٕژ۔ اَمے موٗجوٗبَن دوٚپمَے پَکھ، بوٗزتھا۔ ہتے اہن لگے، دوٚپمَے ہے ٹھیٖک ہے چھُ۔ اَدٕ ییٚلہِ ژےٚ أنِتھ یِم بالی زٕ، بیٚیہِ یِم رۄپیَس 5000، اَدٕ ٹھیٖک ہے چھُ تیٚلہِ۔ تیٚلے پَکو، تیٚلے دِمو قدم قدم۔ بوٗزتھا؟ ژٕ تہِ ہا چھَکھ پوٚزُے وَنان، پَتہٕ ہے گژھِ ژیر۔ ہتے تَتہِ چھے کَمٕے بیٖڑ آسان، تَتہِ چھے کَمٕے گامو پٮ۪ٹھ آسان لُکھ آمٕتۍ۔ بہٕ ہا چھَس وَنان، یِمَن کَپٲرۍ خبر واتان زِ یَتھ فلٲنۍ جایہِ پٮ۪ٹھ چھُ یہِ پیٖر بیٚہوان۔ ہتے کَمٕے بیٖڑ چھے آسان۔ پَکہِ جلدی تیٚلہِ۔ آ، دوٚپمو، آز یی بوٚڑ پہمتھ نگ اَسہِ اَتھَس منٛز، بوٗزوا؟ آز تھوٚو مےٚ پھسٲوِتھ نگ۔ تٔمِس تھوٚو مےٚ گۄڈَے ؤنِتھ، دوٚپمَس، یور أنۍ زِ کینٛہہ مالا والا، بوٗزوا؟ مگر أمِس مستوٗراتہِ چھِ بَچِچ تمنا۔ یہِ چھِ دَپان مےٚ گوٚژھ بَچہٕ آسُن، أمِس چھِ خواہِش بَچِچ۔ تُہۍ دیٖتو مےٚ کینٛہہ جادوٗ منترا، ییٚمہِ سۭتۍ بہٕ یہِ تھوڑا بہت بے حٮ۪س ہیوٗ کَرٕہَن، أمِس ہاوٕ ہا بہٕ تھوڑا بہت دٮ۪مٲغی کھیل نا، أچھَن ہُنٛد دھونٛکھٕ ہاوٕ ہا زِ بَچہٕ ہاوٕ ہا بہٕ أمِس أچھَن بٕتھِ کَنۍ تہِ، زَن تہِ باسہِ ہا أمِس، کیٛاہ تانٮ۪تھ گژھِ ییٚمِس مَچہِ نِش، یوٚتَس تامَتھ أمِس سٲری پونٛسہٕ نِمو ہڑپِتھ۔ بوٗزوا؟ تَمہِ پَتَن چھِ پَیی، تَمہِ پَتہٕ ییٚلہِ پھٲنٛگٕر گژھِ تہٕ پَتہٕ کیٛاہ؟ پَتہٕ دَپوس نیر، ییٚتہِ چھُے نہٕ کِہیٖنۍ۔ اے دوٚپمو ہسا مہ بٔرِو غم، یہِ تۄہہِ مےٚ منتر چھُمو ووٚنمُت زِ أچھن بٕتھِ کنۍ کِتھ کٲٹھۍ چھُ أکِس اِنسانس دھوکہٕ دیُن، تٔمِس تہِ چھُ باسان زن یہِ چھِ حقیٖقت، مگر یہِ سُہ وٕچھان چھُ سۄ چھَنہٕ آسان حقیٖقت بالکل تہِ کِہیٖنۍ۔ دوٚپمو، یِتھ کٲٹھۍ تُہۍ پنُن کاربار چھِو کران، یِتھَے کٲٹھۍ تھٲیِو جٲری، مہ بٔرِو تُہۍ غم، مہ بٔرِو تُہۍ غم، أسۍ کماوو واریاہ آز تام تہٕ ییٚمہِ پتہٕ تہِ کماوو أسۍ واریاہ، ییٚمہِ پتہٕ تہِ کماوو أسۍ واریاہ۔ لُکن ہُنٛد چھُ اَسہِ پٮ۪ٹھ بھروسہٕ، تِمن چھُ باسان شاید یِہِنٛدِ چمتکار، یِہِنٛدِ جادوٗ سۭتۍ أسۍ ہٮ۪کو ٹھیٖک گٔژھِتھ۔ یِم چھِ اللہ تعالیٰ ہن دیُتمُت جادوٗ، مگر تِمن چھَنہٕ پَے یہِ چھِ سٲلِم اکھ سکینڈل، یہِ چھِ سٲلِم اکھ دھوکہٕ۔ ؤلِو حظ اَسہِ تہِ کینٛہہ، یوٚتَس تام لُکھ چھِ بھروسہٕ کٔرِتھ سون کاربار تہِ چھُ پکان۔ دوٚپمَے سا، دوٚپمَے سا، مےٚ حظ چھَم وٲنِج آمٕژ وۄنۍ پھٹنَس۔ نہ دوٚپمو پونٛسہٕ تہِ أنۍمو تہٕ بالی تہِ أنۍمو، مگر مےٚ ہٲیتون پَنُن بَچہٕ، مےٚ کٔرۍتو کینٛہہ، مےٚ دیٖتو کینٛہہ بادام وادام، مےٚ دیٖتو کینٛہہ نابد، کھٔزرا ؤزرا، یُس بہٕ کھٮ۪مہٕ ہا، ییٚمہِ سۭتۍ مےٚ شِفا گژھِ ہا، ییٚمہِ سۭتۍ مےٚ اولادٕچ خوشی مِلہِ ہا۔ دوٚپمو بَس، وۄنۍ حظ تھٔچِس، وۄنۍ نہ حظ چھَم نہٕ ہٮ۪کَتھ تہِ کِہیٖنۍ، وۄنۍ حظ پھُٹُس۔ دِلس تہِ حظ گٔیَم وۄنۍ کھنٛجہِ۔ خانٛدار نہ حظ چھُنہٕ یورٕچ کَتھٕے سَمجھان۔ تٔمِس حظ چھُس دَپان، مےٚ یہِ تہٕ کٲنٛسہِ نِش سۭتۍ، مےٚ یہِ تہٕ کٲنٛسہِ پیرَس نِش سۭتۍ، مگر سُہ نہ حظ سَمجھنٕے، سُہ نہ حظ سَمجھنٕے۔ مےٚ حظ چھُم یقیٖن تہٕ بَروسہٕ تۄہہِ پٮ۪ٹھ، بوٗزوا؟ بَس، بَس، مےٚ ہٲیتو پنٛنِس تٔمِس اولاد سٕنٛز جھلک۔ دوٚپمو سا، پرواے مہٕ بٔرِو تُہۍ، بس تُہۍ کٔرِو پننہِ أچھِ بنٛد۔ یُتھُے تُہۍ أچھِ بنٛد کٔرِو، تۄہہِ یِیِو أچھن بٕتھِ کنۍ پنُن سُہ اولاد بوزنہٕ۔ بوٗزوا؟ سُہ وٕچھوُن تُہۍ آرام سان، لۄکُٹ بچہِ، بوٗزوا؟ أکہِ کٔرِو تُہۍ أچھ بنٛد۔ اوا، اوا، کیٛاہ أتھۍ؟ بس، أکہِ یِہوٚے چھِ تُہُنٛد اولاد۔ بس، کینٛہَن رٮ۪تَن منٛز آسہِ یہِ تُہٕنٛدِس گَرَس منٛز۔ پَتہٕ چھِ تُہٕنٛز خوشی، بوٗزوا؟ تَمیُک چھُنہٕ پَتہٕ کانٛہہ اَندٕے۔ اوا، کیٛاہ أتھۍ؟ اہن حظ، دَپمو، یہِ کیٛاہ حظ اوس مےٚ أچھَن بٕتھِ کَنۍ؟ زَن حظ اوس لۄکُٹ معصوٗم بَچہٕ۔ مےٚ حظ وٕچھُم پنٛنیو أچھو۔ یُتھُے مےٚ أچھ کَرِ بنٛد تہٕ تیُتھُے لاجہِ تٔمۍ چِکہٕ دِنہِ۔ مےٚ حظ وٕچھُم لۄکُٹ بَچہٕ حظ وٕچھُم۔ دوٚپمو حظ، دوٚپمو، یہِ چھا میون اولاد؟ نہ حظ، نہ حظ، یہِ چھا میون اولاد؟ دوٚپمو حظ، بہٕ حظ چھَس ترسان۔ نہ حظ، تُہۍ نِیِو میون سٲلِم کینٛہہ۔ دوٚپمو، تُہۍ نِیِو سۄن جوٲہِرات، پونٛسہٕ یہِ تہِ آسہِ، مگر مےٚ حظ چھُ یہِ اولاد ضوٚرَتھ۔ مےٚ حظ چھُم اولاد ضوٚرَتھ۔ اَدٕ حظ دوٚپمو، تۄہہِ اوسوٕ اولاد وٕچھُن، سُہ حظ ہٲومو مےٚ۔ تۄہہِ ووٚنوٕ مےٚ گۄڈَے بَس، تُہۍ أنِو کینٛہہ۔ یہِ نہ حظ چھُنہٕ مےٚ پانَس خٲطرٕ آسان بِلکُل تہِ کِہیٖنۍ۔ چھِ آسان مُریٖدَن خٲطرٕ، یِم یور چھِ یِوان دوٗرِ پٮ۪ٹھ۔ کٲنٛسہِ آسان پونٛسَن ہٕنٛز قلت، بوٗزوا؟ بیٚیہِ نہ حظ کِہیٖنۍ، بیٚیہِ کَتھ خٲطرٕ؟ بَس، وۄنۍ ییٚلہِ تۄہہِ اوٚنمُت چھُو، سُہ دیٖزیو تُہۍ یُکنُے بَس۔ باقٕے وٕچھِو تُہۍ بَچہِ وَچہِ سٲلِم سُہ کیُتھ چھُ۔ بَس، 2-3 رٮ۪تَن منٛز حظ آسہِ یہِ بَچہِ تُہٕنٛدِس گَرَس منٛز گِنٛدان۔ یہِ حظ واتہِ پانَے تُہُنٛد گَرٕ، مہ بٔرِو تُہۍ غم۔ دوٚپمَے سا، ژےٚ ووٚنُتھ، دوٚپُتھ میٛانہِ بیٚنہِ چھِ پرٛابلِم۔ أمِس تہِ حظ کٔر مےٚ وۄنۍ علاجہ۔ بَس، أمِس تہِ ووٚن مےٚ، دوٚپمَس، 2-3 رٮ۪تَن منٛز آسی ژےٚ اولاد گَرِ گِنٛدان آنٛگنَس منٛز، بوٗزتھا؟ مگر أمۍ وٕچھے سُہ پنٛنیو أچھو۔ یِنہٕ ژٕ دَپَکھ ہُتہٕ یہِ، نہ، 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 ژٕ ہٮ۪کَکھ أمِس پرٛژھِتھ، أمۍ وٕچھی پنٛنیو أچھو، بوٗزتھا؟ مگر بَس، بَس، وۄنۍ چھے ژےٚ کَرٕنۍ کٲم اَکھ، یہِ مےٚ ژےٚ وَنیومَے، سُہ چھُیا اوٚنمُت؟ اگر ژےٚ سُہ اوٚنُتھ تہٕ بَس، باقٕے کٲم ژھٕٹراو ژٕ مےٚ پٮ۪ٹھ، بوٗزتھا؟ ژےٚ چھے پَیی، یہِ چھِ آسان مُرشِدَن خٲطرٕ ہَن، ژٕ چھَکھ میٛٲنۍ پرٛٲنۍ مُریٖد، چھَکھ نا؟ اہن حظ، آ، مےٚ حظ چھَم پَے۔ مےٚ چھَم نہ پَے کیٛاہ حظ گوٚوُ تۄہہِ، مہ حظ کٔرِو یِتھ تُہۍ کلام۔ اہن حظ، تُہۍ حظ چھِو نیک کٔرمٕتۍ تٔمۍ اللہ تعالیٰ ہَن۔ بوٗزوا، یہِ کیٛاہ حظ چھُو یہِ رُمال، یہِ تھوٚومو مےٚ أتنَسٕے پَتھر، بوٗزوا؟ اَتھ منٛز چھُ بالی زٕ، بیٚیہِ حظ چھُ رۄپیَس 5000۔ أمِس حظ اوس بِچارِ یُتُے گَرِ، أمۍ حظ اوٚن یی۔ مگر اگر حظ بیٚیہِ تہِ بَنیووُس کینٛہہ، یہِ حظ اَنہِ تہِ تہِ، یہِ اَنہِ تہِ تہِ، مگر أمِس حظ چھِ اولاد ضوٚرَتھ۔ أمِس حظ چھِ اولاد ضوٚرَتھ، بوٗزوا؟ وۄنۍ حظ کٔرۍزیو أمۍ سٕنٛز کٲم۔ دوٚپمَے، کینٛہہ چھُنہٕ، ٹھیٖک چھُ۔ ییٚلہِ ژےٚ پونٛسہٕ تھٲے تٔتھَس، ٹھیٖک چھُ تیٚلہِ، نیر ژٕ، تُہٕنٛز کٲم گٔے۔ ہاے میانہِ خۄدا صٲبا، 2 گھنٹہٕ گٔے مےٚ ییٚتھَس پیاران، مگر میٲنۍ خاندارِنۍ چھَنہٕ کُنہِ نٔنی۔ مےٚ باسان، یہِ ما رٲو کُنہِ جایہِ۔ یہِ چھَنہ گۄڈٕ پریشان آسان، أمِس تہِ چھَنہٕ پَیی آسان بہٕ کَپٲرۍ چھَس پَکان۔ کیٛاہ کَرٕ بہٕ، کیٛاہ کَرٕ بہٕ؟ یہِ یِن آز اورٕ ترٛاوَن نہٕ کینٛہہ۔ اگر نہٕ یہِ بیٚیہِ 10 مِنٹَن منٛز آیہِ، بہٕ نیرَن یہِ وۄنۍ پانَے ژھارنہِ۔ اَتے میٲنۍ بیٚنے، دوٚپمَے یہِ ہَے ٲس دَپان، دَپان ٲس أمۍ وٕچھی پنٛنیو أچھو چمتکار۔ اَتے کیٛاہ ہَے وٕچھِتھ مےٚ تہِ وَنتَے، لٔسۍ سا بَلاے بہٕ تہِ ہَے بوزٕ ہا زِ ژےٚ کیٛاہ وٕچھُتھ بوٗزتھا۔ اَتے مےٚ تہِ ہَے چھِ شوق أمِس مَژِ ہُنٛد چمتکار وٕچھنُک بوٗزتھا۔ اَتے مےٚ ہَے چھُم بوٗزمُت زِ أمۍ چھِ کَمَن کَمَن ہومُت چمتکار، مگر آزَے بوزٕ ہا بہٕ پنٛنہِ بیٚنہِ ہِنٛزِ ٲسہٕ۔ تہٕ دوٚپمَے بہٕ کیٛاہ وَنَے ژےٚ؟ اَتے یُتھُے مےٚ أچھ کَرِ نہ بنٛد، تیُتھُے وٕچھ مےٚ لۄکُٹ بَچہٕ۔ اَتے سُہ ہے اوس کرٛٮ۪کہٕ دِوان، سُہ ہے اوس وَدان۔ پَتہٕ ہے وٕچھُم تٔتھٕے، سُہ ہے گوٚو زَن بوٚڑ تہٕ سُہ چھُ اَسہِ دۄن بٲژَن سۭتۍ، سُہ ہے اَسہِ منٛزٕ باگ اَتھَن دۄن تھَپھ کٔرِتھ تہٕ سُہ ہے اَسہِ پَکناوان۔ سُہ ہے گژھان بوٚڑ ووٚڑ آرام سان، بوٗزتھا۔ بَس ہے یوٚتُے ہے وٕچھُم۔ دوٚپمَے، بہٕ ہے وٕچھے بیٚیہِ تہِ، بہٕ ہے وٕچھے عزیٖزَس پونٛسہٕ وونٛسہٕ چَندَس منٛز، بٔٹوَس وٹوَس منٛز۔ بہٕ ہے اَنَے تِم کٔڑِتھ۔ مگر بَلاے لَگَے، بَلاے لَگَے، یوٗتاہ تہٕ تیوٗتاہ جلدی کٔرۍ زِ میٛٲنۍ کٲم۔ میٛٲنۍ کٲم ہے کٔرۍ زِ یوٗت تہٕ تیوٗت جلدی۔ أمِس ہے ؤنۍ زِ وۄنۍ پنٛنہِ آیہِ، بوٗزتھا؟ وۄنۍ ہے ؤنۍ زٮ۪س لٔسۍ سا بَلاے پنٛنہِ آیہِ۔ کیٛازِ ژےٚ چھے أمِس سۭتۍ تھوڑا بہت زان۔ بہٕ تہِ نیرَے وۄنۍ۔ عزیٖز تہِ آسہِ نہ گَرِ پیٛاران۔ تٔمِس آسہِ شرارت قہر کھٔژمٕژ۔ سُہ نَے ترٛایہِ مےٚ آز زِندٕ کِہیٖنۍ تہِ۔ بہٕ ہے نیرَے، بہٕ ہے نیرَے، نیر ژٕ تہِ لٔسۍ۔ کیٛاہ سا آیکھٕ ژٕ اورٕ؟ کَتہِ ٲسٕکھ ژٕ دۄہے دۄہَس؟ صُبنَسٕے چھُس بہٕ آمُت گَرٕ واپَس، مگر مےٚ وُچھ، ییٚتہِ اوس بار تان یَلَے۔ ژٕ ٲسٕکھ پانہٕ غٲبٕے گٔمٕژ۔ ٲسٕکھ کَتہِ ژٕ گَرٕ بار ییٚتھی ترٛٲیِتھ؟ ہاں؟ اگر نہٕ بہٕ آز سُلہِ پہمتھ یِمہٕ ہا، مےٚ تہِ کَتہِ لَگہِ ہا خبر زِ ژٕ چھَکھ گَرِ نیران سُلے، پَتہٕ کَر چھَکھ یِوان؟ آز وٕچھمَکھ مےٚ، کیٛاہ پَتہ چھِ ژٕ کَر کَر چھَکھ بیٚیہِ گَرِ نیران تہٕ کوٚت کوٚت چھَکھ گژھان؟ دوٚپمَے ٲسٕکھ کَتہِ؟ ٲسٕکھ کَتہِ؟ وٕنیُک تانۍ کَتہِ ٲسٕکھ ژٕ؟ بہٕ اوسُس وٕنیُک تانٮ۪تھ پرٛاران۔ ٲسٕکھ کَتہِ ژٕ؟ نو عزیٖزا، ژھۄپہٕ کر، ژھۄپہٕ کر۔ عزیٖزا، تو شرارت مہ کھار پانَس۔ نو لٔسۍ سا بَلاے، بہٕ ہا وَنَے، بہٕ ہا وَنَے بہٕ کَتہِ اوسُس۔ نو بہٕ ہا اوسُس آمٕژ پھَٹنَس۔ مےٚ نہ اوسُم نہٕ وۄنۍ روٗدمُت بقایت بِلکُل تہِ کِہیٖنۍ۔ بہٕ نہ ٲسٕس نہٕ وۄنۍ برداشٕے ہٮ۪کان کٔرِتھ۔ بہٕ ہا گٔیَس تَس مَژِ نِش۔ بوٗزتھا؟ بہٕ ہا گٔیَس أمِس بیٚنہِ سۭتۍ۔ أمۍ یَو نِیَس تٔمِس مَژِ نِش۔ دوٚپمَسو، مےٚ نہِ تور، نَتہٕ نہ ہٮ۪کہٕ نہٕ بہٕ زِندٕ روٗزِتھ بِلکُل تہِ کِہیٖنۍ۔ وٕچھ عزیٖزو، سَمجھان آس تھوڑا بہت۔ ہتو بہٕ ہا چھَس موج۔ نو، نو، ژےٚ چھُے سخت دِل، بہٕ کیٛاہ کَرَے تَتھ؟ مگر میون سونٛچ تھوڑا بہت۔ بہٕ نہ ہٮ۪کہٕ برداشٕے کٔرِتھ۔ مےٚ نہ چھُم نہٕ سُہ پَنُن سُہ اولاد گژھان مٔشتٕے۔ بہٕ نہ ہٮ۪کَے سۄ مٔشرٲیِتھ بِلکُل تہِ کِہیٖنۍ۔ مےٚ ہا گوٚژھ اولاد اَکھ آسُن، یَس سۭتۍ بہٕ کَتھ باتھ کَرٕ ہا تہٕ گِنٛدٕ ہا۔ بوٗزتھا؟ کیٛاہ؟ گوٚو ژٕ وٲژٕکھ ٲخٕر تٔمِس مَژِ نِش۔ دوٚپمَے، ژےٚ کیٛاہ مجبوٗری ٲسٕے تٔمِس مَژِ نِش گژھنٕچ؟ ییٚلہِ ژےٚ مےٚ اوسمَے ووٚنمُت زِ اللہ تعالیٰ ہَس پٮ۪ٹھ تھاو بھروسہٕ، سُہ ہَے چھُ تھوٚد تہٕ بوٚڑ، سُے ہَے چھُ دِنہٕ وول تہِ نِنہٕ وول تہِ۔ تَمہِ پَتہٕ تہِ ہَے پھٕٹرووُتھ ژےٚ میون یُس زَن کَتھ ٲس، سۄ ہَے تھٲوٕتھ سایڈَس۔ تَتھ نَے تھووُتھ نہٕ کانٛہہ اعتبارٕے۔ ژھٕنتھن ہَے سایڈَس کُن تہٕ درٛایَکھ یہِ گَرٕ ترٛٲوِتھ تہٕ گٔیَکھ یِمَن پیٖرَن فقیٖرَن پَتہٕ پَتہٕ۔ دوٚپمَے، بَس، بَس، أزکی بعد نَے وَنی ژےٚ عزیٖز بِلکُل تہِ کِہیٖنۍ۔ وۄنۍ یہِ خۄش گژھی، تہِ ٲسۍ زِ کران۔ یہِ خۄش آسی گژھان، تی ہَے ٲسۍ زِ کران تہٕ توٗرۍ ہَے ٲسۍ زِ گژھان۔ بہٕ نَے پرٛژھَے وۄنۍ بِلکُل تہِ کِہیٖنۍ۔ بہٕ نَے اوسَے ژےٚ آز تامَتھ وَنان کِہیٖنۍ۔ کیٛازِ مےٚ ٲس پَے ژٕ چھَکھ اَکھ دُکھٕ زَد موج، مگر وۄنۍ ہے کٔرٕتھ ژےٚ حد پار۔ نو عزیٖزا، وَنان کیٛاہ چھُکھ ژٕ؟ نو عزیٖزا، میون تہِ سونٛچ۔ نو عزیٖزا، کَرٕ کیٛاہ بہٕ؟ مےٚ نو چھُم دِل ماننٕے۔ مےٚ ہا گوٚژھُم اولاد۔ نو اولاد دادِ ہا چھَس پاگل گٔمٕژ۔ نو عزیٖزا، یِمَن نہٕ آسان تِمٕے ہا چھِ زانان اولاد سٕنٛز دگ کیٛاہ چھِ آسان، بوٗزتھا؟ عزیٖزو۔ بس ہے بس، دوٚپمَے، وۄنۍ گوٚو یہِ گَرٕ تہِ ژےٚ حوالَے، بوٗزتھَے؟ وۄنۍ نَے چھُے نہٕ مےٚ یہِ گَرٕ تہِ ضوٚرَتھ، بِلکُل تہِ کِہیٖنۍ۔ بہٕ ہے درٛاوسَے یہِ گَرٕ ترٛٲوِتھ، یہِ ہے چھُے ژےٚ حوالہٕ۔ عزیٖز نَے وٕچھی یَتھ گَرٕ کِس دروازَس دُبارٕ بِلکُل تہِ کِہیٖنۍ۔ اگر کینٛہہ تہِ گژھی نَے، بہٕ نَے یِمَے دُبارٕ یَتھ گَرَس کُن کِہیٖنۍ۔ ییٚتہِ اللہ تعالیٰ ہَس بغٲر بیٚیِس کٲنٛسہِ پٮ۪ٹھ آسہِ یقیٖن یِوان تھاونہٕ تہٕ باقیَن لُکَن آسہِ یِوان منٛگنہٕ۔ دوٚپمَے، دِنہٕ وولَے چھُ صرف تہٕ صرف اللہ تعالیٰ۔ بہٕ نَے یِمَے یَتھ گَرَس کُن بِلکُل تہِ کِہیٖنۍ۔ بوٗزتھا؟ بَسَے، ژےٚ ہے پھٕٹرووُتھ میٛٲنۍ تِم کَتھٕ۔ ژےٚ نَے روٗدُے یاد عزیٖزُن بِلکُل تہِ کِہیٖنۍ۔ تَمہِ پَتہٕ تہِ درٛایکھَے ژٕ پانَے۔ بَسَے، وۄنۍ بیٚہے کُنسٕے زٔنِس۔ وۄنۍ کَرِ کیٛاہ چھُے کَرُن، گژھِ یِمَن جٲدۍ گَرَن کَمَن کَمَن چھُے گژھُن۔ نیر، بوٗزتھا؟ مگر اَکھ کَتھَے تھٲیزِ یاد، مےٚ نَے چھُم نہٕ یِمَن جٲدۍ گَرَن پٮ۪ٹھ، یِمَن مَچَن تہٕ مَتٮ۪ن پٮ۪ٹھ نَے چھُم نہٕ مےٚ زٕہٕنۍ تہِ تھوٚمُت اعتبار۔ اگر عزیٖزَس کٲنٛسہِ پٮ۪ٹھ چھُنَے اعتبار، سُہ ہَے چھُ سُہ رۄب، سُہ ہَے چھُ تٔمسٕے رۄبَس پٮ۪ٹھ مےٚ اعتبار۔ اگر مےٚ دی نَے کانٛہہ اولاد، مےٚ ہَے دی بَس، بَس ہَے دِیَم سُے پروردگار اولاد۔ مےٚ نَے چھُم بیٚیہِ بھروسہٕ بیٚیہِ کٲنٛسہِ تہِ پٮ۪ٹھ۔ یِمَے چھِ سٲری ژوٗر آسان، بوٗزتھا؟ مگر وۄنۍ ہَے درٛاو یہِ عزیٖز ییٚمہِ گَرٕ منٛز تہِ۔ بیٚہہ وۄنۍ کُنہِ سٕے زٔنِس۔ بہٕ تہِ ہَے وٕچھِ ژٕ کِتھ کٲٹھۍ بیٚہکھ یَتھ گَرَس منٛز، یَتھ گامَس منٛز کُنہِ سٕے زٔنِس۔ بوٗزتھا؟ آے میانہِ خۄدا صٲبا، بہٕ کیازِ گٔیَس گُمراہ؟ مےٚ کیازِ ترٛایے چٲنۍ وَتھ؟ ژےٚ پٮ۪ٹھ کیازِ ترٛایوم یقیٖن تہٕ بھروسہٕ؟ کیازِ گٔیَس یِمن پیٖرن تہٕ فقیٖرن پتہٕ پتہٕ؟ میانہِ خۄدا صٲبا، یقیٖن تھووُم نہٕ ژےٚ پٮ۪ٹھ کِہیٖنۍ تہِ، کِہیٖنۍ تھووُم نہٕ ژےٚ پٮ۪ٹھ یقیٖن۔ ییٖتِس کالس پنُن خاندار تہِ ژوٚلُم، سُہ کِتھ کٲٹھۍ ژوٚلُم ترٛٲوِتھ؟ میانہِ خۄدا صٲبا، وۄنۍ چھُم نہٕ کٕہٕنۍ، وۄنۍ چھُم نہٕ کٕہٕنۍ، کرٕ کیٛاہ؟ مُصیٖبتس لٔجِس، توتہِ چھَس نٮ۪ماز پران، روزٕ چھَس دَران، کیٛاہ کرٕ؟ تَمہِ پتہٕ تہِ چھُم نہٕ کِہیٖنۍ سپدان۔ سٲلِم کینٛہہ گووُم سٲلِم پننہِ بے وقوٗفی سۭتۍ۔ پونٛسہٕ تہِ کھیٚیِم تِمو پیٖرو، مگر کِہیٖنۍ تہِ گوٚوُم نہٕ۔ واے میانہِ خۄدا صٲبا، کیٛاہ کوٚر مےٚ یہِ پننہِ جوٲنی؟ کیٛاہ کوٚرُم؟ ہتے میمے، ہتے ژٕ وٕچھ کٔتۍ دۄہ گٔے تن۔ ہتے ژٕ وٕچھ پننِس پانس کُن، ترٛاو نظر۔ نَے لٔج سا بلاے، لٔجیا یہِ پنٕنۍ بیٚنیو چھپہِ۔ ہتے پننِس پانس کُن ترٛاو نظر۔ نَے ژٕ وٕچھ کیٛاہ فان گوٚے۔ وٕچھی غلطی ہے گٔے اَسہِ دۄشوٕنی۔ اَسے کوٚر بروسہٕ، اَسے کوٚر بروسہٕ تٔمِس مَژِ پٮ۪ٹھ۔ تٔمۍ ہے کھیٚیہِ بٔلۍ پونٛسَے یوت۔ بیٚیہِ نَے کوٚرُن کِہیٖنۍ تہِ۔ ٹھگٕے ہے چھِ ٲخٕر یِم آسان۔ دوٚپمَے، بہٕ ہے چھَسے تَس اللہ تعالیٰ ہَس معٲفی منٛگان۔ دوٚپمَے، مایہِ ہار ہٮ۪متھ، بوٗزتھا؟ منٛگہِ تَس رۄبہِ کریٖمَس، منٛگسی مدد۔ سُہ ہے چھُے مدد کرن وول۔ منٛگسی، منٛگسی مدد۔ ہتے معٲفی منٛگسی۔ قرآن پرِ، نٮ۪ماز پرِ، بوٗزتھا؟ سٲلِم ہے گژھِ ٹھیٖک۔ نَے پھٔزی، دوٚپمَے کَرٕ کیٛاہ؟ نَے مےٚ نَے روٗد وۄنۍ بقایا اَتھ کِہیٖنۍ۔ وۄنۍ ہے مۄکلیوم سٲلِم۔ عزیٖز تہِ ہے گوٚوُم ترٛٲیِتھ۔ نَے تٔمِس ٲس نہ پَے زِ مےٚ نَے چھُنہٕ یَتھ گامَس منٛز پَنُن کٕہٕنۍ۔ نہ یِم گامہٕ وٲلۍ ہے مےٚ أٹۍ أٹۍ کَڑان۔ نَے تٔمِس تہِ نَے روٗد خیال۔ مےٚ ہے گٔیَم غلطی۔ مےٚ ہے گٔیَم غلطی۔ بہٕ گٔیَس یِمَن ژوٗرَن تہٕ فقیٖرَن پَتہٕ پَتہٕ۔ نَے اللہ تعالیٰ ہے مٔشرایو۔ اللہ تعالیٰ ہے مٔشرایوم، اولاد دادِ ہے گٔیَس أنۍ۔ گاشی نَے روٗدُم گاشی۔ نَے کَرٕ کیٛاہ وۄنۍ پھٔزے؟ ہتے مُصیٖبتَس ہے لٔجِس مُصیٖبتَس۔ وۄنۍ ہے چھَس دَپان عزیٖز یِہَم واپَس۔ ہتے سۄے ٲسٕم بٔڑ، بٔڑ نعمت ہے ٲسٕم سۄے۔ وۄنۍ ہے ژوٚلُم عزیٖز تہِ ترٛٲیِتھ۔ نَے کَرٕ کیٛاہ، وَن تَم ژٕے۔ وۄنۍ کیٛاہ کَرٕ؟ نَے دوٚپمَے، اگر ژٕ ہٮ۪متھ ہارَکھ، تیٚلہِ کیٛاہ ہے روٗد بقایات؟ دوٚپمَے، ہے، ژےٚ ہے چھے وۄنۍ عبادت کَرٕنۍ۔ ژےٚ ہے چھے معٲفی تَس منٛگٕنۍ تَس رۄبَس۔ بوٗزتھَے؟ اَسے کوٚر شِرک، اَسے کوٚر ساروی کھۄتہٕ بوٚڑ شِرک۔ بوٗزتھا؟ عزیٖزَس ہے آسی اَوَے کھٔژمٕژ شرارت۔ نَے ژےٚ پَیی چھے، سُہ کوٗتاہ اوس تَس اللہ تعالیٰ ہَس مانان۔ نَے اَسہِ ہے گٔے غلطی۔ وۄنۍ ہے چھے معٲفی منٛگٕنۍ۔ ژےٚ ہے چھے برابر توٚتتھَس تامَتھ عبادت کَرٕنۍ، روزٕ تھاونہِ تہٕ قرآن پَرُن، یوٚتھَس تامَتھ نہٕ سُہ رۄب مانی، یوٚتھَس تامَتھ نہٕ معٲفی دِیہِ۔ نَے سُہ ہے چھُ سٲلِم کینٛہہ بخچان، مگر یہِ ہے گوٚو شِرک، یہِ ہے گوٚو شِرک۔ بوٗزتھا؟ دِل پھٕٹرِتھ ہے، دِل پھٕٹرِتھ منٛگُس، دِل پھٕٹرِتھ کر عبادت۔ اَتے مانی سُہ، کیٛاہ وَنے لَگیا؟ نَے پوٚز ہے چھَکھ وَنان ژٕ، پوٚز چھَکھ وَنان پھٔزی۔ وَلَے وۄنۍ کر تی، وۄنۍ کر بُمبرِ عبادت، یوٚتھَس تامَتھ نہٕ سُہ رۄب مانٮ۪م، یوٚتھَس تامَتھ نہٕ سُہ بخچم، یوٚتھَس تامَتھ نہٕ گۄنہَن دِیَم مغفرت۔ دوٚپمَے، بہٕ ہے مَرٕ عبادت کران کران، مگر تَس عزیٖزَس بغٲر کیٛاہ ہے کَرٕ؟ وۄنۍ کٔرۍزٮ۪م دُعا زِ سُہ عزیٖز گوٚژھُم واپَس یُن۔ بہٕ نَے ہٮ۪کہٕ روٗزِتھ، بہٕ نَے ہٮ۪کہٕ نَتہٕ روٗزتھٕے۔ واے، کیٛاہ گوٚو مےٚ یَتھ جوٲنی؟ اَمہِ خاندارنہِ میٛانہِ، أمۍ تھوٚوُس نہٕ کُنہِ لایق۔ کیٛاہ کوٚرُن؟ کیٛاہ کوٚرُن؟ أمۍ کوٚر بوٚڑ بارٕ شِرک۔ کِتھ کٲٹھۍ روزٕ ہا بہٕ تَتھ گَرَس منٛز؟ مےٚ اوسُم نہٕ فِکرے تَران۔ پیوٚم ترٛاوُن سُہ گَرٕ تہِ۔ پَنٕنۍ خاندارٮ۪ن تہِ پیٚیَم أتنَسٕے ترٛاوٕنۍ۔ وۄنۍ روٗدُس نہٕ کُنہِ لایق۔ وۄنۍ چھَم نہٕ کُنہِ کِنۍ مدد تہِ یِوان درکار کِہیٖنۍ۔ کیٛاہ کَرٕ؟ مُصیٖبتَن روٚٹُس۔ مُصیٖبت آیَم ژۄپٲرۍ۔ ہر رنٛگہٕ آیَم مُصیٖبت۔ وۄنۍ چھُس دَپان، اگر موتٕے یِہام، سُے اوسُم بہتر، سُے اوسُم جان۔ وۄنۍ چھَم نہٕ کٕہٕنۍ اُمید باسان، وۄنۍ چھَم نہٕ کٕہٕنۍ تہِ اُمید باسان۔ وۄنۍ اگر موت یی ہا، رہا گژھٕ ہا، رہا گژھٕ ہا، کَرٕ کیٛاہ بہٕ؟ وۄنۍ چھُم نہٕ کِہیٖنۍ تہِ بقایات۔ کَپٲرۍ کَپٲرۍ پھیرٕ بہٕ وۄنۍ؟ ہاے میٛانہِ خۄدایا، کۭژاہ عبادت کریام بُمرِ چٲنۍ۔ نٮ۪ماز اوسُس پران، روزٕ اوسُس تھاوان، پانس اوسُس نہٕ کھٮ۪وان کِہیٖنۍ، مگر چانٮ۪ن بنٛدن اوسُس نہٕ دِوان فاقہٕ شۄنٛگنہٕ۔ ییٖژاہ مدد اوسُس ہٮ۪کان کٔرِتھ پنٕنۍ کِنۍ، تیٖژ مدد اوسُس کران۔ مگر میٛانہِ خۄدا صٲبا، اکھ اولاد منٛجووُے، اکھ اولاد منٛجووُے، سُہ تہِ دیُتُتھ نہٕ کِہیٖنۍ۔ میٛانہِ خۄدا صٲبا، سٲنِس نصیٖبس منٛز اوس نہٕ اکھ اولاد تہِ لیکھِتھ۔ اولاد دادِ گٔیے پاگل، مگر ژےٚ آوٕے نہٕ آر تہٕ انصاف تہِ کِہیٖنۍ۔ وٕچھ، کوٗتاہ عبادت اوسُس بہٕ کران، کیٛاہ کیٛاہ کوٚر اَسہِ۔ میٛانہِ خۄدا صٲبا، اگر ژےٚ اولاد آسہِ ہا دیُتمُت، وٕچھ، میٛٲنۍ خانٛدارِنۍ ما کرِ ہا شرک، ما گژھِ ہا یِمن ژوٗرن، پیٖرن، فقیٖرن پتہٕ پتہٕ۔ واے خۄدا صٲبا، واے، کیٛاہ کر، کیٛاہ کر وۄنۍ؟ واے میٛانہِ خۄدا صٲبا، وۄنۍ مٔرٕس، وۄنۍ پھٕٹٕس، وۄنۍ روٗدُم نہٕ کِہیٖنۍ تہِ بقایات۔ بہٕ چھَس پَنٕنۍ کِنۍ عبادت کران، کیٛاہ کَرٕ، روزٕ چھَس تھاوان، کیٛاہ کَرٕ میٛانہِ خۄدا صٲبا؟ معٲفی دِتم، گۄناہ گوٚو، معٲفی دِتم۔ عزیٖز سوزتم واپس، عزیٖز نہِ بغٲر کیٛاہ کَرٕ؟ ییٖتیٛاہ دۄہ گُزرے، مگر کِہیٖنۍ چھُنہٕ گژھان۔ میٛانہِ خۄدا صٲبا، وۄنۍ دِتم معٲفی، وۄنۍ دِتم معٲفی میٛانہِ خۄدا صٲبا۔ واے، کیٛاہ کَرٕ؟ کۭتیٛاہ گٔیَم دۄہ دربدر پھیران یِمن گامہٕ پتہٕ گامہٕ، جنگلہٕ پتہٕ جنگلہٕ۔ وۄنۍ چھُم نہٕ کُنہِ تہِ آیہِ سکوٗن تہِ کِہیٖنۍ۔ اللہ تعالیٰ ہَس پٮ۪ٹھ ٲسٕم آس تہٕ اُمید، مگر وۄنۍ چھُم نہٕ کُنہِ جایہِ سکوٗن تہِ کِہیٖنۍ۔ کَرٕ کیٛاہ؟ کَرٕ کیٛاہ؟ گژھٕ کوٚت؟ وۄنۍ کیٛاہ کَرٕ؟ وۄنۍ روٗدُم نہٕ کینٛہہ تہِ بقایات۔ مےٚ کیٛاہ با باسان، کپٲرۍ تام چھِ ودن کرٛٮ۪کہٕ گژھان۔ خبر کُس معصوٗم بچہٕ چھُ کرٛٮ۪کہٕ دِوان، کپٲرۍ تام ودان ودان چھُ کرٛٮ۪کہٕ دِوان۔ چھُنا صلاح، بہٕ دِمے یتھ جنگلس کُن نظر، بہٕ وٕچھے اپٲری چھِ یِم کرٛٮ۪کہٕ یِوان شاید۔ اورے ما چھُ کانٛہہ، اورے ما چھُ کانٛہہ بچہٕ مُصیٖبتس منٛز؟ بہٕ وٕچھے، بہٕ وٕچھے یہِ کُس چھُ اورٕ۔ ہتا گوٚبرا، دوٚپمَے ہا، ژٕ کیٛازِ ہا وَدان؟ خٲرٕے چھُیا؟ خٲرٕے چھُیا؟ ژٕ کیٛاہ یور کران؟ دوٚپمَے ہا، مول تہٕ موج کَتہِ چھُے؟ واے معصوٗم بَچہٕ چھُکھ۔ دوٚپمَے ہا، ژٕ کیٛاہ یَتھ جنٛگلَس منٛز کران؟ ہاں؟ دوٚپمو انکل، انکل، بہٕ اوسُس پاپَس تہٕ موجہِ سۭتۍ، تِم ہسا رٲے دۄنوَے۔ مےٚ چھِ ماجہِ نِش گژھُن۔ موج، موج کَتہِ مےٚ؟ مےٚ کَتہِ موج؟ واے میٛانہِ خۄدایا، لُکھ چھِ ترسان اولاد موٗجوٗب، یِمن آسان تہٕ تِمن چھُنہٕ أتھی یِوان، بے قدری چھِکھ کران۔ دوٚپمَے ہا گوٚبرا، دوٚپمَے ہا، یورٕ نہ چھُنہٕ کٕہٕنۍ تہِ نوٚن، یہِ حظ چھُ گوٚن جنگل۔ دوٚپمَے ہا، یورٕ کپٲری گوٚوُے ژےٚ مول تہٕ موج پٲدٕ؟ وَلہ بہٕ نِمَتھ کُنہِ جایہِ بیٚیِس جایہِ۔ وَلہ، ییٚتہِ نہ چھُے نہٕ ژٕ، ییٚتہِ نہ چھُکھ نہٕ ژٕ ٹھیٖک کینٛہہ، ییٚتہِ نہ چھُے جنگلی جانور آسان۔ دوٚپمَے ہا، پَکہٕ مےٚ سۭتۍ۔ پَکہٕ نیرو ہا ییٚمہِ جنگلہٕ منٛز نٮ۪بر۔ بہٕ نِمَتھ بازر کُن۔ خبر مِلی ما مول تہٕ موج۔ وَلہ گوٚبرا، پَکہٕ مےٚ سۭتۍ۔ نہ، مےٚ چھِ مٔمی، مٔمی، پننہِ ماجہِ گژھُن۔ مےٚ دِ موج، مےٚ رٲو موج، مےٚ کوٚت گٔے پنٕنۍ موج؟ ہسا گوٚبرا، دوٚپمَے وَلہ بہٕ نِمَتھ پننے ماجہِ نِش۔ وَلہ بہٕ ژھارن چٲنۍ موج۔ پَکہٕ، پَکہٕ مگر ییٚمہِ جنگلہٕ منٛز ہا نیرو نٮ۪بر۔ وَلہ بہٕ دِمنَے ژےٚ موج ژھٲنٛڈِتھ۔ پَکہٕ بہٕ نِمَتھ ماجے نِش۔ پَکہٕ مےٚ سۭتۍ۔ واے میانہِ خۄدا صٲبا، وۄنۍ کۭتِس کالس چھُ مےٚ ترسُن؟ وۄنۍ کۭتِس کالس چھم عبادت کرٕنۍ؟ اولاد اولاد کٔرِتھ رووُم خاندار تہِ تہٕ خۄدا تہِ۔ وۄنۍ چھُم نہٕ کٕہٕنۍ پنُن۔ وۄنۍ کیٛاہ کرٕ؟ میانہِ خۄدا صٲبا، وۄنۍ اگر ژٕے پنُن رحم کرکھ تہٕ گژھِ کیٛاہ میانہِ زندگی منٛز؟ نتہٕ روزٕ وُمرِ بہٕ پشتاوان، وُمرِ روزٕ پشتاوان، بیٚیہِ روزٕ پریشان۔ وۄنۍ چھَم نہٕ کانٛہہ وَتھ تہِ گژھان نظرِ کِہیٖنۍ۔ میٛانہِ خۄدا صٲبا، وۄنۍ تھوٚکُم أچھَن ہُنٛد گاش تہِ، گاش تہِ تھوٚکُم وۄنۍ أچھَن ہُنٛد۔ خبر کُس تامَتھ چھُ دروازٕ کھٹکھٹاوان۔ مےٚ باسان، مُسافِر ما آسہِ اورٕ آمُت۔ توتہِ دِمہوس توٚملہٕ کولہِ اکھ۔ بہٕ نیرے نٮ۪بر۔ آسہِ ہامَے 10 رۄپیُن، 20 رۄپیُن دِمہٕ ہاس بِچٲرِس سُے۔ مگر ییٚتہِ چھُس نہٕ توٚملہٕ بغٲر بِلکُل تہِ کِہیٖنۍ۔ وۄنۍ دِمہوس توٚملہٕ کَوٕلۍ اَکھ۔ گۄڈٕ کھولوس دروازٕ۔ نو عزیٖزا، یہِ چھُکھا ژٕ؟ ہتو عزیٖزو، ہتو عزیٖزو، غلطیو گٔیم۔ نو عزیٖزو، وۄنۍ پھٕٹٕس۔ وۄنۍ روٗدُم نہٕ ہٮ۪کتھ تہِ کِہیٖنۍ۔ نو عزیٖزو، ژٕ کوٚت گٔیوکھ مےٚ ترٛٲوِتھ؟ نو عزیٖزو، بہٕ ہو چھسے معٲفی منٛگان۔ بہٕ ہو چھس معٲفی منٛگان۔ مےٚ نو چھُنہٕ تتہِ پٮ۪ٹھ کلے تُلمُت تھوٚد عبادتس منٛز۔ بہٕ ہو ٲسٕس صرف آسان تس رۄبس معٲفی منٛگان، عبادت کران، قرآن پران۔ نو عزیٖزو، مےٚ ہو دیٖزِ معٲفی۔ مےٚ ہو چھےٚ پَے، مےٚ گوٚو بٔڑ بار شرک۔ شرک ہو گوٚوُم بوٚڑ بار۔ نو عزیٖزا، وۄنۍ دِتم معٲفی۔ دوٚپمَے عزیٖزا، اوسُکھ کَتہِ ژٕ؟ اے دوٚپمَے عزیٖزا، ہتو یہِ کَہُنٛد یہِ لۄکُٹ معصوٗم بَچہٕ چھُے اوٚنمُت یور؟ دوٚپمَے یہِ کُس یہِ معصوٗم بَچہٕ؟ یہِ وَدُن ہٮ۪وان یہِ کُس عزیٖزا؟ دوٚپمَے وۄنۍ کیٛاہ ییٚتھَسٕے دروازسٕے پٮ۪ٹھ بوزکھا سٲلِم کینٛہہ؟ پَکہِ اَندَر کُن، پَکہِ أنٛدرٕ کَنہِ ہَے وَنَے ژےٚ بہٕ سٲلِم دٔلیٖل۔ تہٕ یہِ بَچہٕ کَتہِ لوٚبُن؟ بوٗزتھا؟ پَکہِ کھولہِ دروازٕ، اَژو وۄنۍ اَندَر کُن، بہٕ ہَے تھوٚکُس واریاہ زیادٕ۔ دوٚپمَے وَلہٕ اَژ۔ ہتو یہِ دروازٕ تہِ اوسُے اِنتظارَس۔ لٔج سا بَلاے، لٔج سا بَلاے، ژٕ وٕچھ یہِ، بہٕ کۭتِس اِنتظارَس اوسَے ژےٚ۔ مےٚ مہٕ لٔجیا ؤنِتھ۔ وَلہٕ لٔج سا بَلاے، وَلہٕ اَژ اَندَر، اَنُن یہِ بَچہٕ تہِ سۭتۍ۔ دوٚپمَے، گَرِ نیٖرِتھ ہَے اوسُس گام پَتہٕ گام پھیران، دَر بَدَر ہَے اوسُس پھیران۔ مےٚ ہَے ترٛٲوٕم تَس اللہ تعالیٰ ہَس پٮ۪ٹھ تہِ وۄمید۔ دوٚپمَے، کُنہِ نَے اوسُم نہٕ کانٛہہ وَتھ أتھۍ یِوان۔ پَتَے وٕچھُم یہِ بَچہٕ أکِس جایَن وَدُن ہٮ۪وان۔ مےٚ ہَے آو عار تہٕ اِنصاف۔ مےٚ ہَے دوٚپ، وٕچھ، وٕچھ، لُکھ ژھاران اولاد، مگر یِمَن آسان، تِم نَے کَران قدرٕے۔ مےٚ ہَے دوٚپ، یہِ روزِ نہٕ تَتہِ تَس ٹھیٖک کِہیٖنۍ تہِ۔ اَمے موٗجوٗب ہَے اوٚنُم یور گَرٕ۔ مےٚ ہَے دوٚپ، پانہٕ ہَے کَروس رٲچھ۔ بوٗزتھا، یوٚتَس تامَتھ أہٕنٛدۍ گَرِکۍ مِلَن۔ بہٕ ہَے نیرٕ وۄنۍ أہٕنٛدۍ گَرِکۍ ژھارنہِ۔ بوٗزتھا، تیٖتِس کالَس ہَے روزِ یہِ بِچور ییٚتہِ۔ یہِ بِچور ہَے چھُ ماجہِ ژھاران۔ بوٗزتھَے، یہِ ہَے دَپہٕ ہَن بہٕ گژھٕ ہا پنٛنہِ ماجہِ نِش۔ بِچورَے چھُ معصوٗم، معصوٗمَے چھُ۔ دوٚپمَے، مےٚ باسان، ژٕ کَر أمِس سۭتۍ کَتھ۔ ژٕ وٕچھ، یہِ ما وَنی ژےٚ کینٛہہ۔ بوٗزتھا، یہِ ہَے چھُ صرف موج تہٕ موج وَنان۔ بہٕ ہَے نیرَے اوٗرۍ، بہٕ ہَے وٕچھَے کٲنٛسہِ ما چھُ بَچہٕ روومُت۔ بہٕ ہَے کَرَے اورَے اعلان، مٔشیٖد پٮ۪ٹھ تہِ کَرناوَے بہٕ اعلان زِ اورٕ ما آسہِ کٲنٛسہِ بَچہٕ وَچہٕ روومُت تہٕ سُہ یہِ تہٕ سُہ چھُ سانہِ گَرِ۔ بوٗزتھا، بیٚہہ ژٕ أمِس معصوٗم بَچَس نِش، بہٕ یِمَے ییٖتِس کالَس اورٕ۔ ممی، موجی، میٛٲنۍ موج، لٔج سا بَلاے موج، ژٕ کوٚت ٲسٕکھ مےٚ گٔمٕژ موج میٛٲنۍ؟ نو لٔج سا بَلاے، بہٕ نو چھَسَے موج، بہٕ نو چھَسَے ژےٚ موج کینٛہہ، بوٗزتھو؟ تو تِم لٔکیٖر کَتہِ آسہٕ مےٚ یَتھ اَتھَس منٛز؟ یا ڈَکَس کَتہِ اوس سُہ نصیٖب، بوٗزتھا، زِ مےٚ تہِ آسہِ ہَم کانٛہہ اولاد؟ نو بہٕ نو چھَسَے موج، مگر تَمہِ جنٛگلہٕ کھۄتہٕ چھُکھ ژٕ وۄنۍ بہتر ییٚتہِ۔ ژٕ ہو چھُکھ ییٚتہِ ٹھیٖک، بوٗزتھا؟ یوٚتَس تامَتھ ژےٚ گَرِکۍ مِلنَے نہ، لٔج سا یا بَلاے۔ تیٖتِس کالَس ہو رَچھَتھ بہٕ ژٕ اولاد سٕنٛدۍ پٲٹھۍ، بوٗزتھا؟ مےٚ تہِ ہا اوس تَمَع تہٕ شوق، مےٚ تہِ آسہِ ہَم نہ کانٛہہ اولاد۔ مہ بَر غم، لٔج سا بَلاے، ژٕ ہو چھُکھ ٹھیٖک یَتھ گَرَس منٛز توٚت تامَتھ۔ دوٚپمَے میٖمَے، ییٖتیٛاہ دۄہ ہَے گٔیَم ژھاران۔ اعلان ہَے چھُس کَران مٔشیٖدِ پَتہٕ مٔشیٖدِ، گامہٕ پَتہٕ گامہٕ، مگر مِلان نَے چھُم نہٕ کٕہٕنۍ۔ وۄنۍ ہے تھوٚکُس سٮ۪ٹھاہ، واریاہ زیادٕ ہَے تھوٚکُس۔ دوٚپمَے، مِلان نَے چھُنہٕ کُنے جایہِ أہٕنٛدۍ مول تہٕ موج۔ خبرے کُس چھُ بِچور، اوس ہے جنٛگلَس منٛز روومُت، خبر کِتھ کٲٹھۍ گوٚو مٲلِس تہٕ ماجہِ نِش ژھٮ۪نہٕ۔ بوٗزتھا؟ دوٚپمَے، وۄنۍ نَے روٗد نہٕ مےٚ کُنہِ جایہِ ہٮ۪س تہِ کِہیٖنۍ۔ وۄنۍ ہے چھُس دَپان بہٕ، یہِ ما کَروون تھانہٕ والنٕے حوالہٕ، تِمَے ہَے کَرنَس کینٛہہ، بوٗزتھا؟ وٕچھی، تِم ہَے سوتہِ ژھانٛڈَن سٲرسٕے۔ اگر ہَے مِلیوکھ تہٕ ٹھیٖک، اگر نہٕ تہٕ تیٚلہِ ہَے کَرنَس تَمہِ پَتہٕ تہِ کینٛہہ، بوٗزتھا؟ نو عزیٖزا، بہٕ وَنَے کَتھ اَکھ۔ نو لٔج سا یا بَلاے۔ نو ییٚلہِ مےٚ گۄڈٕنِچ لَٹہِ أمِس معصوٗم بَچَس سۭتۍ کٔرنو کَتھ، ہَتو أمۍ روٚٹُس بہٕ نالہٕ مَتہِ۔ زَنو ٲسٕس بہٕ أمِس پَنٕنۍ موج۔ أمۍ ہو دوٚپنَم، "ژٕ چھَکھ میٛٲنۍ موج۔" تَتہِ پٮ۪ٹھ ہو چھِ یہِ مے مانان موج، بوٗزتھا؟ دوٚپمَیو، وٕچھِو، ییٚلہِ اللہ تعالیٰ ہَن سٲنِس نصیٖبَس لیوٚکھ نا وۄنۍ یہِ بَچہٕ، دوٚپمَیو، وۄنۍ رَٹون أسۍ یہِ، وۄنۍ رَٹون أسۍ یِہوٚے بَچہٕ۔ أسۍ ہو پالوون، أسۍ ہو پالوون پنٛنٮ۪ن بَچہٕ سٕنٛدۍ پٲٹھۍ، بوٗزتھا؟ نہ أسۍ تہِ کۭتِس ٹایمَس ٲسۍ بَچَس پیٛاران۔ ما مِلیو، مےٚ باسان اللہ تعالیٰ ہَن بوٗز پَتہٕ سٲنۍ، تِم سٲنۍ عبادتہٕ بوزان تہٕ اَسہِ تہِ سوٗزُن اولاد۔ بوٗزتھا؟ مےٚ باسان اللہ تعالیٰ ہَن بخُچ اَسہِ، تٔمۍ تہِ دیُت اَسہِ گۄنہَن معٲفی۔ وۄنۍ رَچھون یِہوٚے اولاد، ژٕ کیٛاہ چھُکھ وَنان؟ مگر میٖمَے کَتھ اَکھ ہے وَنَے، ژٕ ہے چھَکھ حقیٖقت وَنان۔ ژٕ وٕچھی مےٚ کوٗتاہ اعتبار اوس تَس رۄبَس پٮ۪ٹھ آسان۔ مگر یُتھُے بہٕ ییٚمہِ غارٕ منٛز درٛاس، پَتہٕ ہے ڈوٚل مےٚ اعتبار۔ مےٚ ہے اوسُم دِل آسان یِہوٚے وَدان زَن آسان۔ مےٚ نَے اوس نہٕ سکوٗن بِلکُل تہِ کُنہِ جایہِ۔ مگر تٔمۍ رۄبَن نَے ترٛٲے أسۍ، تٔمۍ رۄبَن نَے ترٛٲے أسۍ یِتھ کٲٹھۍ کِہیٖنۍ۔ تٔمۍ ہے دیُت اَسہِ تَمہِ پَتہٕ تہِ ساتھ۔ ژٕ وٕچھی، ساتھ ہے دیُتُن تَمہِ پَتہٕ تہِ۔ أسۍ نَے ترٛٲیِن نہٕ کُنسٕے زٔنِس کینٛہہ۔ اولاد ہے ٲسۍ ژھاران، مگر یہِ ہے چھِ ٲسمٕژ تٕہٕنٛز آزمٲیش۔ ٲخٕر ہے دیُتُن اولاد۔ وَلَے، وَلَے میٖمَے، ٹھیٖک ہے چھُ۔ أسۍ ہے منٛگو تَس رۄبَس بیٚیہِ اَکہِ لَٹٮ۪ن معٲفی۔ ہر ہمیشہ روزو تٕہٕنٛز عبادت کران۔ بوٗزتھا، گُمراہ ہے گٔیے أسۍ، بہٕ تہِ ہے گٔیوس گُمراہ۔ ژےٚ ہے ووٚنُتھ ٹھیٖک، أسۍ ہے پالوون وۄنۍ یِہوٚے اولاد۔ یہِ ہے چھُ وۄنۍ۔ واے میانہِ خۄدا صٲبا، مےٚ تہِ گٔے بٔڑ غلطی، مےٚ تہِ ہاو کوٚر شِرک۔ دوٚپمَے مےٚ تہِ کوٚر شرک، مگر وۄنۍ نو کینٛہہ۔ وۄنۍ کرو ہر ہمیشہِ تس رۄب سٕنٛز عبادت، ہر ہمیشہِ روزوس معٲفی ہٮ۪وان۔ بوٗزتھا؟ بیٚیہِ ہاو رچھوون وۄنۍ یہِ اولاد پنُن۔ یہِ نو چھُنہٕ أزکی پٮ۪ٹھ وَرٕ کینٛہہ، یہِ ہاو چھُ أزکی پٮ۪ٹھ سون اولاد۔ بوٗزتھا؟ أمِس ہاو تھاوٕ بہٕ پانے ناو ایان صٲب۔ بوٗزتھا؟ یہِ ہاو چھُ سون ایان صٲب لۄکٹہِ جِگر۔ بس، وۄنۍ نو ہیٚکہِ نہٕ مےٚ أمِس نِش کٕہٕنۍ تہِ جُدا کٔرِتھ اللہ تعالیٰ ہس سوا۔ ییٚلہِ کرِ جُدا، تیٚلہِ کرِ موت جُدا، بیٚیہِ نو کٕہٕنۍ۔ بوٗزتھا؟ بوٗزتھا عزیٖزا؟ بس، وۄنۍ رچھن بہٕ یہِ۔ أمِس نو دِمہٕ نہٕ بہٕ کُنہِ تہِ چیٖزٕچ کٔمی گژھنہٕ۔ مےٚ ہو مِلیوم، ٲخٕر مِلیوم اولاد۔ خۄش قسمت چھَس، خۄش قسمت چھَس، بوٗزتھا؟ دوٚپمَے ہے میٖمَے، دوٚپمَے ہے بہٕ ہے وَنَے کَتھ اَکھ۔ اوٚتھس تام ہے ٲسۍ اولاد اولاد کران، اوٚتھس تام ہے ٲسۍ تس اللہ تعالیٰ ہس زارٕ پار کران۔ غفلتس منٛز تہِ ہے گٔیے، مگر وۄنۍ ہے مِلیو اولاد۔ بوٗزتھا؟ وۄنۍ وَنَے کَتھ اَکھ۔ نَے ژٕ وٕچھ أمِس بَچَس کُن، ژٕ وٕچھ أہٕنٛز حالات کیٛاہ چھِ۔ نَے لَگیا، نیر نِن یہِ باتھ روٗم، بدلاو أمِس یِم پَلو، کَرُس سرٛان وان اَصٕل پٲٹھۍ، دِس کنٛگَنۍ ونٛگَنۍ مَستَس، تِلہٕ قطرٕ مَتھُس، أتھی مَتھُس عطرِ ہنا تہِ۔ نَے، اَسے چھُ وۄنۍ یِہوٚے اولاد، یہِ چھُ، تہِ ہے چھُ وۄنۍ یی۔ اَسہِ نَے چھُنہٕ وۄنۍ أمِس بغٲر بیٚیہِ کِہیٖنۍ تہِ ضوٚرَتھ، بوٗزتھا؟ بہٕ ہے کَرَے کٲم، بہٕ ہے گژھَے بازار، بہٕ ہے اَنَے کینٛہہ اَصٕل پَہمَتھ آز کھٮ۪نہٕ خٲطرٕ۔ ییٖتہِ ہے دُے بعد ہے مَناوو آز خوشی أمِس اولادَس سۭتۍ، بوٗزتھا؟ ژٕ کَرُن ییٖتِس کالَس تیار، بہٕ یِمَے اورٕ۔ اہن حظ، پوٚز حظ چھُکھ وَنان۔ نہ حظ، اَسہِ تہِ کُس چھُ أمِس بغٲر وۄنۍ؟ وۄنۍ یہِ چھُ، تہِ حظ چھُ یِہوٚے۔ بہٕ حظ چھَس پانہٕ دَپان، بہٕ دِمہٕ ہا أمِس پَنُن زُو۔ بوٗزوا؟ نیٖرِو حظ، مہ حظ بٔرِو تُہۍ غم۔ یِیِو تُہۍ اورٕ، ییٖتِس کالَس أنِو حظ ماز واز تُہۍ اورٕ، بیٚیہِ أنِو اَصٕل پَہمَتھ کینٛہہ کھٮ۪نہٕ خٲطرٕ، بوٗزوا؟ آز حظ چھِ اَسہِ پٔزی خوشی۔ عیٖد حظ چھِ اَسہِ عیٖد زَن آز۔ اولاد حظ مِلیو اَسہِ۔ دوٚپمو، مہ بٔرِو تُہۍ غم۔ ؤلِو، بہٕ بدلاو أمِس پَلو۔ بوٗزوا؟ بہٕ حظ ژھٕنَس یِم پَلو کٔڑِتھ۔ مےٚ حظ ٲسۍ یِم تھٲمٕتۍ ووٗنِتھ پَلو پنٛنِس اولادَس خٲطرٕ، مگر زٕہٕنۍ نہ حظ آوُم نہٕ اولاد۔ مگر بہٕ حظ لاگہٕ وۄنۍ تِم پَلو أمۍ سٕے۔ تِم حظ چھِ مےٚ پنٛنیو اَتھو ووٗنۍمٕتۍ تِم پَلو۔ بہٕ حظ لاگہٕ تِم أمۍ سٕے، مہ حظ بٔرِو غم۔ یِیِو حظ تُہۍ اورٕ تہٕ پَتہٕ حظ کھٮ۪مو اِکوَٹَے بَتہٕ۔ بوٗزوا؟ ؤلِو بہٕ کَرٕ أمِس ییٖتِس کالَس سرٛان۔ نہ میٛانہِ ایان صٲبہ، لٔجا پَنٕنۍ موج رَتہٕ چھَپہِ۔ وَلہٕ بہٕ نِمَتھ باتھ روٗم، بہٕ بدلاوَے یِم پَلو تہٕ بہٕ کَرَے سرٛان۔ بوٗزتھا، یِم پَلو چھی خراب گٔمٕتۍ۔ بہٕ دِمَے ژےٚ بدل رٕتۍ پَلو، اَصٕلۍ پَلو۔ بوٗزتھا، وَلہٕ مےٚ سۭتۍ ژٕ لٔج سَے بَلاے۔ بیٚیہِ کَرَے بہٕ سرٛان، پَتہٕ کھٮ۪مو أسۍ اِکوَٹَے بَتہٕ۔ بوٗزتھا، وَلہٕ، وَلہٕ لٔج یہِ پَنٕنۍ موج رَتہٕ چھَپہِ، پَکھ مےٚ سۭتۍ۔ ہیا جان صٲبہ، دوٚپمَے تَلہ جلدی پہمتھ کر تہٕ مےٚ دیُتم اَتہِ کۄکَر پوٗت اَکھ مٲرِتھ۔ بوٗزتھا، بوٚڑ پہمتھ کۄکَر پوٗت ہا دیٖزِ جان پہمتھ۔ بوٗزتھا، یہِ نا وۄنۍ لۄکُٹ پہمتھ تھاوَکھ، ضوٚرَتھ ہا چھُم۔ بوٗزتھا، بیٚیہِ کر تہٕ کٲم، بیٚیہِ دِتہٕ اَمہِ دُکانہٕ منٛز پنٛنہِ کینٛہہ کھٮ۪نہٕ چیٖزا آیہِ پہمتھ۔ برٛیڈ ویڈ اگر چھی، تِم تہِ دِ۔ بوٗزتھا، بیٚیہِ چھَنا سۄ تھٔنۍ یِوان، دوٚپمَے ہا سۄ تہِ دِتہٕ، بَلاے لَگَے، مگر جلدی پہمتھ۔ ہیا عزیز صٲبا، آز کیٛاہ دٔلیٖل؟ خٲرٕے چھیا؟ ژےٚ نا چھی پننہِ زندگی منٛز یوٗتاہ سودا نیوٗمُت مےٚ نِش۔ مگر آز یہِ یوٗتاہ سودا خٲرٕے چھا؟ تۄہہِ ما آوٕ تاونس پوٚژھ ووٚژھ؟ ہتا یہِ پوٚژھ ییٚلہِ یِوان چھُ، تیٚلہِ ہا چھُ پٮ۪وان قرضہٕ ورضہٕ کرُن، اورٕ یورٕ کینٛہہ تہٕ اَنُن چھُ پٮ۪وان۔ اہن لگیا، دوٚپمَے، اہن پوٚژھُے آو، پوٚژھُے آو۔ وۄنۍ متا کر تہٕ زیادٕ کتھ ژٕ کِہیٖنۍ، بلاے لگے۔ وۄنۍ تُل تہٕ جلدی پہمتھ یہِ اتھٕ۔ وۄنۍ ژھٕنن تن یہِ گۄڈٕ کۄکر پوٗت مٲرِتھ، بیٚیہِ بر تہٕ یہِ باقٕے سودا اتھ ٹھیلس، بہٕ ہا نِمہٕ ہا گرٕ۔ مےٚ ہا چھُ کامہِ تہِ پتہٕ نیرُن، بوٗزتھا؟ کر ژٕ تیٚلہِ جلدی پہمتھ، بلاے لگے۔ یہِ کیٛاہ حظ، یہِ کیٛاہ عزیز صٲب، مہ تمبلِو تُہۍ۔ ییٚکیٛاہ مےٚ کوٗتاہ ٹایم لگہِ؟ 10 منٹ لگن مےٚ أمِس کۄکر پوٗتِس کھش کرنس تہٕ یہِ شہراونس۔ پتہٕ حظ دِمو تۄہہِ اکے ساتن سٲلِم سودا تہٕ نیٖرِو پتہٕ رۄبس حوالہٕ۔ بِہِو حظ، بِہِو 2 منٹ پتھر ییٚتھس۔ ہتے میٖمے، میٖمے، تلے نٮ۪بر کُن نیر تَے۔ میٖمے، کتی چھکھ؟ کیٛاہ حظ دٔلیٖل، کیٛاہ حظ دٔلیٖل؟ ٹھیٖکھٕے چھُو حظ؟ کیٛاہ حظ دٔلیٖل، خٲرٕے چھا؟ تۄہہِ ہے سامان چھُو اوٚنمُت اورٕ، سودا حظ چھُو اوٚنمُت، مگر تۄہہِ کیٛازِ چھو یِہوٚے زَن شانٛش ہِش کھٔتمٕژ، تُہۍ ہے وۄزلیمٕتۍ ہِوۍ چھُو زَن۔ خٲرٕے چھا؟ کیٛاہ دٔلیٖل، سٲلِم چھُنا ٹھیٖک؟ دوٚپمَے ہے، بہٕ ہے آوُس اورٕ، مےٚ ہے وُچھُم یہِ دروازٕ تہِ چھُ یَلَے۔ یہِ دروازٕ ہے ٲسۍ تھاوان مہربٲنی کٔرِتھ بنٛد، یہِ نَے ٲسۍ نہٕ یَلہٕ تھاوان بِلکُل تہِ کِہیٖنۍ۔ بہٕ ہے گٔیوس سودا اَننہِ، تَتہِ ہے ووٚنُم تٔمۍ، جان صٲبَن ہے ووٚننَم، دوٚپنَم زِ ژےٚ نَے چھُتھ زِندگی منٛز یوٗتاہ سودا نیوٗمُت تہٕ آز کِتھ کٲٹھۍ؟ مےٚ ہے گوٚو أنٛدرٕ زَن خبر کیٛاہ۔ مےٚ ہے دوٚپ زِ اولاد سٕنٛدِ باپتھ ہے پیوٚو آز اَپُز وَنُن تٔمِس زِ اَسہِ آو پوٚژھ۔ بوٗزتھا؟ بہٕ ہے چھُس دَپان، اگر ہے یِمَن محلہٕ والٮ۪ن پَتہ لٔج، اگر یِمَن حق ہمساین پَتہ لٔج، یِم ما ژھٕنن ؤنِتھ أمِس بَچَس۔ خٲر، وٕنہِ چھُ لۄکُٹ، وٕنہِ تَرٮ۪س نہٕ فِکرِ کینٛہہ تہٕ مگر ییٚلہِ ٲخٕر بوٚڑ گژھِ، یِم ما وَنن أمِس زِ ژٕ چھُکھ نہٕ یِہُنٛد اولاد کِہیٖنۍ۔ اَوَے ہے گوٚوُم أنٛدرٕ دِلَس زَن خبر کیٛاہ۔ دوٚپمَے ہے، ییٚلہِ تہِ اور آسَکھ نَے نیران، یہِ بَچہٕ ہے ٲسۍزٮ۪ن تھاوان گَرے، یہِ نَے ٲسۍزٮ۪ن نہٕ اور کَڑان کِہیٖنۍ، بوٗزتھا؟ بیٚیہِ ہے ٲسۍزِ کٲم کَران، ییٚلہِ بہٕ تہِ آسَے اور نیران، دروازَس ہے ٲسۍزِ أنٛدٕرۍ کِنۍ تھاوان ہانٛکَل، بوٗزتھا؟ یہِ نَے ٲسۍزٮ۪ن دروازٕ یَلہٕ تھاوان کِہیٖنۍ تہِ۔ یہِ بَچہٕ نَے کٔڑۍزٮ۪ن نہٕ وٕنہِ نٮ۪بَر کینٛہہ، مہربٲنی کٔرِتھ۔ ژٕ وٕچھی کۭتیٛاہ ٹایم بعد مِلیو اَسہِ اولاد۔ وۄنۍ اگر یہِ تہِ اَسہِ اَتھٕ منٛز ژَلہِ نَے، پَتہٕ کیٛاہ ہے کَرو؟ پَتہٕ نَے لوگو کُنے، پَتَے چھُ وُمرِ وَدُن۔ وۄنۍ دِیُت اَسہِ اللہ تعالیٰ ہَن، وۄنۍ چھِ أہٕنٛز حفاظت کَرٕنۍ، أمِس ہے چھُ محبت کَرُن۔ مگر أمِس نَے گٔژھ یہِ پَتہ لَگٕنۍ زِ یہِ چھُنہٕ سون اولاد کِہیٖنۍ۔ اگر ہے أمِس یہِ پَتہ لٔج، تیٚلہِ ہے گژھِ پرٛابلِم۔ اَمے ہے چھِ ژےٚ وٕنکٮ۪س وَنان، موج ہے چھِ وٕنکٮ۪س وَنان، نالہٕ موت ہے چھِ کَران۔ أمِس ہے چھَکھ باسان، شاید چھَکھ ژٕے أمِس موج۔ مگر اگر أمِس تھوڑا تہِ پَتہ لٔج، ژےٚ چھے پَیی زِ محلَس منٛز کِژھ زَنان چھِ، یِم ہے چھِ دۄہَس آسان کَتھَے یوت کَران، بیٚیہِ نہٕ کِہیٖنۍ، یِم ہے چھِ باقیَن ہِنٛزٕے یوت کَتھٕ آسان۔ نہ حظ دوٚپمو، بہٕ نہ حظ دِمہٕ نہٕ یِژھ نوبت یِنہٕ بِلکُل تہِ کِہیٖنۍ۔ نہ حظ، مےٚ حظ مِلیو ییٖتیٛاہ ؤرِیو بعد اولاد۔ بہٕ دِمہٕ حظ أمِس پانَس نِش ژھٮ۪نہٕ گژھنہٕ، تہِ نہ حظ چھُنہٕ ووٚتھمُتُے۔ بہٕ حظ اَنہٕ أمِس پنٛنِس ایان صٲبَس گَرَے سٲلِم یہِ تہِ أمِس ضوٚرَتھ آسہِ۔ بہٕ حظ تھاوَن کھٔٹِتھ، بہٕ حظ تھاوَن پنٛنِس دِلَس منٛز یہِ کھٔٹِتھ، مگر بہٕ نہ حظ دِمہٕ نہٕ یِمَن مٔکرٮ۪ن زَنانَن ہِنٛز نظر لَگنہٕ أمِس بِلکُل تہِ کِہیٖنۍ۔ یِم حظ کَرَن أمِس مےٚ نِش دوٗر۔ مےٚ حظ چھَم پَے، بہٕ حظ بَناو أمِس خٲطرٕ اَکھ پارکہِ پیوٗنٛت لۄکُٹ پنٛنِس آنٛگنَس منٛز۔ یہِ حظ آسہِ گِنٛدان تٔتھٕے، مگر بہٕ نہ حظ دِمہٕ نہٕ أمِس پانَس نِش جُدا گژھنہٕ بِلکُل تہِ کِہیٖنۍ۔ تُہۍ حظ چھِو وَنان حقیٖقت۔ حقیٖقت چھِ یِم زَنان چھِ صرف آسان کَتھٕ کَران۔ یِمَن چھُنہٕ بیٚیہِ کاربار آسان کٕہٕنۍ، صرف آسان باقیَن ہٕنٛز کَتھ کَران۔ مگر أسۍ حظ کَرو رٲچھ أمِس پنٛنِس ایان صٲبَس۔ مہ بٔرِو غم، ؤلِو حظ، ؤلِو بہٕ اَنَن سُہ تہِ یورٕ تہٕ أسۍ کھٮ۪مو بَتہٕ پھوٚل اِکوَٹہٕ۔ دوٚپمَے ہے میٖمَے، دوٚپمَے وۄندَے نَے چھُم نہٕ یِوان، وۄندَے چھُم نہٕ یِوان یہِ گَرٕ ترٛٲوِتھ نیرنَس۔ یَنہٕ پٮ۪ٹھ یہِ ایان صٲب یَتھ گَرَس منٛز آو، مےٚ ہے چھُ زَن گَرے لَگان دِل۔ بہٕ ہے چھُس دَپان زِ بہٕ بیٚہمہٕ ہا وۄنۍ ییٚتھۍ گَرَس منٛز تہٕ أمِس پنٛنِس اولادَس سۭتۍ گِنٛدٕ ہا، أمِس سۭتۍ کَرٕ ہا محبت، أمِس سۭتۍ کَرٕ ہا کَتھ باتھ۔ بوٗزتھے، وۄنۍ ہے چھُس کامہِ پٮ۪ٹھ تہِ آسان صرف أہُنٛدُے سونٛچان، صرف ہے چھُم آسان دِلو دٮ۪ماغَس منٛز یِہوٚے ایان صٲب۔ بوٗزتھا، مےٚ نَے چھُنہٕ وۄنۍ من لَگان کُنہِ تہِ جایہِ بِلکُل تہِ کِہیٖنۍ۔ بس چھُس آسان ایان صٲبنٕے سونٛچان، مگر یہِ اولاد سٕنٛز خوشی یۄس زن آسان چھَنَے، یہِ ہے چھِ آسان بدلٕے کیٛاہ تامَتھ خوشی۔ یہِ ہے چھِ أکِس مٲلِس، أکِس ماجہِ ہے چھِ یہِ کیٛاہ تام جادوٗ کران۔ بوٗزتھے، بوٗزتھے میٖمَے؟ نہ حظ، کیٛاہ حظ چھُو تُہۍ وَنان؟ بہٕ حظ ہٮ۪کہٕ سَمجِتھ۔ نہ حظ، مےٚ چھَم نہ پَے۔ أسۍ کیٛازِ ٲسۍ تیٚلہِ ییٖتِس ٹایمَس ترسان اولاد سٕنٛدِ باپَتھ؟ نہ حظ، یہِ حظ چھِ الگٕے خوشی آسان، کیٛاہ وَنو تۄہہِ بہٕ؟ بہٕ حظ چھَس یہِ اَکہِ اَتھٕ رَٹان کھۄنہِ، بیٚیہِ اَتھٕ حظ چھَس بَتہٕ تہٕ سیُن رَنان، بوٗزوا؟ مےٚ حظ چھَم پانہٕ پَے، بہٕ نہ حظ چھَس دۄہَس أمِس دوٗر دِوان گژھنہٕ پنٛنٮ۪ن نظرَن نِش بِلکُل تہِ کِہیٖنۍ۔ کیٛاہ حظ وَنو بہٕ تۄہہِ؟ اَدٕ حظ، یہِ حظ چھِ اولاد سٕنٛز خوشی پٔزی آسان خبر کیٛاہ۔ خبر کیٛاہ حظ چھُ آسان أکِس مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ، مگر کامہِ تہِ حظ چھُ ضروٗری گژھُن۔ اہن حظ، ٲخٕر اگر نہٕ تُہۍ کامہِ گٔژھِو تہٕ کمٲوِتھ کُس حظ اَنہِ؟ وۄنۍ تھوٚوُم، مہ حظ بٔرِو زیادٕ غم، ؤلِو حظ کامہِ پٮ۪ٹھ یِیِو تہٕ پَتہٕ ییٚتہِ چھُ، پَتہٕ گِنٛدتو تُہۍ أمۍ سٕے سۭتۍ دۄہَس، راتَس گِنٛدتو پَتہٕ أمۍ سٕے سۭتۍ، شام پَتَے گِنٛدتو پَتہٕ أمۍ سٕے سۭتۍ۔ مہ بٔرِو غم، نیٖرِو تُہۍ۔ اہنی، اہنی میٖمَے، پوٚز ہے چھَکھ وَنان۔ تیٚلہِ أہُنٛد خیال ہے تھٲیزِ، بیٚیہِ ہے تھٲیزِ یہِ بَر بنٛد۔ بوٗزتھا؟ اگر ہے کانٛہہ آوٕے، تٔمِس نَے دیٖزِ نہٕ أمِس مُتعلِق شک گژھنہٕ بِلکُل تہِ کِہیٖنۍ۔ ٹھیٖک ہے چھُ، بہٕ ہے یِمَے آز کامہِ پٮ۪ٹھ جلدی۔ بوٗزتھا؟ بیٚیہِ ہے اَنَے بہٕ أمِس خٲطرٕ کینٛہہ اورَے آز میوٗٹھ چیٖز۔ بوٗزتھا؟ ییٚمہِ سۭتۍ یہِ خۄش گژھِ۔ ٹھیٖک حظ چھُ، ٹھیٖک چھُ، چلو نیٖرِو تیٚلہِ تُہۍ۔ مہ بٔرِو غم زیادٕ تُہۍ کِہیٖنۍ تہِ۔ مہ حظ سوٗنٛچِو تُہۍ زیادٕ۔ تُہۍ مۄکلٲیِو گۄڈٕ کٲم آرام سان کٔرِتھ تہٕ پَتہٕ ییٖزیو، ٹھیٖک چھا؟ بامبر نہ حظ کٔرۍزیو بِلکُل تہِ کِہیٖنۍ۔ اہن حظ، یہِ ییٚتہِ چھُ، وۄنۍ کوٚت گژھِ یہِ؟ مہ بٔرِو غم۔ اَتے واے، تَس بیٚنہِ ہُنٛد چھُم پھیران۔ کۭتۍ مُصیٖبت وٕچھ تِمو اولاد دادِ سٕنٛدِ موٗجوٗب۔ واے میٛانہِ خۄدا صٲب، وۄنۍ دِمَے بہٕ، مےٚ باسان، قدمہ قدمہ تُکنُے تَس بیٚنہِ نِش۔ سۄ تہِ چھِ بِچٲر پھٕٹمٕژ۔ تَس تہِ چھَنہٕ وۄنۍ روٗزمٕژ سُرتھا وُرتھا کِہیٖنۍ تہِ۔ مےٚ تہِ گٔے یِم زٕ ژور دۄہ تور گژھنَسٕے۔ مےٚ باسان، بہٕ گژھَے تور۔ بہٕ دِمَے تَس بیٚنہِ نِش نظر آز۔ گۄڈٕ چھَم نہٕ پانَس تہِ ہٮ۪کتھٕے۔ أمۍ پرٛیشرَن کٔرنَس خراب۔ دۄہَے چھُم پٮ۪وان پرٛیشَر دوا پھوٚل کھیوٚن تہٕ اَتے چھَس ٹھیٖک روزان۔ پٔکِتھ تہِ چھَس نہٕ ہٮ۪کان کِہیٖنۍ۔ یِمَن گۄڈَن تہِ چھَم آسان زَن دَگ۔ أے سٕسر ہِش چھَم دِوان پانَس زَن دٲرِتھ۔ کیٛاہ کَرٕ، مگر پَتہٕ چھِ زِندگی پٮ۪وان پَکناوٕنۍ۔ کیٛاہ سا عزیز صٲبا، اَز چھی نہٕ آسان بِلکُل تہِ من کِہیٖنۍ نہٕ کٲم کَرنُک۔ خبر کیٛاہ چھُکھ آسان سونٛچان، خبر کیٛاہ چھُے اَتھ دِلَس منٛز دُکھ رٔٹِتھ چھُکھ آسان۔ دوٚپمَے ہا، اہنہٕ بَے، ژےٚ سۭتۍ کٲم چھُس کَران، أسۍ ہے زِنیُک کاربار یِکوَٹہٕ چھِ کَران۔ اہنہٕ مےٚ تہِ ؤنۍ زِ ہا، مےٚ تہِ ؤنۍ زِ ہا ٲخٕر کیٛاہ دٔلیٖل چھِ، خٲر چھو؟ اہنہٕ اگر اورٕ یورٕ آسہِ کینٛہہ، وَلہ مےٚ وَنہٕ، بہٕ ہے برادر چھُسَے، بہٕ ہا ہٮ۪کَے مدد کٔرِتھ، بوٗزتھا؟ مگر ما تھاو اَتھ دِلَس منٛز رٔٹِتھ۔ مےٚ ہا چھِ پَے زِ تۄہہِ چھُو دۄشوٕنی بٲژَن اولاد سُنٛد طمع۔ مگر ہتا سونٛچ اَکہِ لَٹہِ، یہِ ہا چھِ سٲلِم تَس رۄبَس تانۍ۔ کٲنٛسہِ چھُ دِوان، کٲنٛسہِ چھُنہٕ دِوان کِہیٖنۍ۔ نہ تہٕ مےٚ کیٛاہ آسٮ۪م؟ مےٚ نہ چھُنہٕ کِہیٖنۍ دِلَس منٛز۔ یہِ ہا چھُے ژےٚ باسان۔ ہتا یہِ ہا چھُ تھکان جنٛگلہٕ زیُن وٲلۍ وٲلۍ۔ یہِ ہا چھُے ژےٚ اَوَے باسان۔ یہِ چھا کَمٕے دوٗر چھا یہِ جنٛگل؟ یہِ ہا چھُ لٔکٕر پٮ۪وان اورٕ والٕنۍ نَکھَس پٮ۪ٹھ۔ عذاب ہا چھُ گژھان اورٕ۔ بیٚیہِ نا کِہیٖنۍ۔ بیٚیہِ ہا چھِ آز وَندَس منٛز تھوڑا پرٛابلِمٕے گژھان۔ آز نا چھُنہٕ چاہان اِنسان کٲم تہِ کَرُن بِلکُل تہِ کِہیٖنۍ۔ بیٚیہِ نا چھُنہٕ مےٚ کٕہٕنۍ تہِ پرٛابلِم۔ ژٕ ہا چھُکھ ہنٛگہٕ تہٕ منٛگَے سونٛچان۔ وَلا ییٚلہِ تَس اللہ تعالیٰ ہَس دیُن آسہِ اولاد، سُہ ہا دِیہِ۔ مگر مےٚ نا چھُم نہٕ غم بِلکُل تہِ کِہیٖنۍ۔ ما سونٛچان۔ پَکھ، پَکھ، أسۍ ہا کَرو کٲم، أسۍ ہا مۄکلاوو یہِ زیُن بٔرِتھ گاڑِ۔ عزیز صٲبا، ژٕ زَن چھُپاوَکھ، مگر یہِ نا چھُنہٕ چھُپان بِلکُل تہِ کِہیٖنۍ، بوٗزتھا؟ یہِ ہا چھُ أچھو تَلٕے باسان اِنسانَس، کیٛاہ تام نَتہٕ کیٛاہ تام دٔلیٖل چھِ۔ تٕہٕنٛزو حرکتو تَل ییٚمہِ آیہِ اَکھ اِنسان پانسٕے سۭتۍ کَتھٕ چھُ آسان کَران، بوٗزتھا؟ خٲر، ییٚمہِ ساتَن ژےٚ باسی ٹھیٖک، تَمہِ ساتَن ؤنۍ زِ مےٚ۔ مگر ییٚلہِ نہٕ چاہان چھُکھ وَنُن، تہٕ تیٚلہِ تہِ کیٛاہ ہٮ۪کَے بہٕ کٔرِتھ؟ وٕچھ، مےٚ وَنیومَے بٲے برادٔری منٛز اگر چھے کانٛہہ دٔلیٖل تہٕ وَن تَم، اگر نہٕ تہٕ تیٚلہِ کیٛاہ ہٮ۪کہٕ بہٕ کٔرِتھ؟ ژٕ نا چھُکھ نہٕ کامہِ پٮ۪ٹھ تہِ آز آسان سیوٚد بِلکُل تہِ کِہیٖنۍ، اَمے موٗجوٗب ہا پرٛژھیومَے۔ دوٚپمَے ہا، دوٚپمَے مہ کَر زیادٕ کَتھ۔ پَکہٕ، پَکہٕ، ژیر ہا گژھِ پَتہٕ۔ مےٚ ہا چھُم آز نیرُن جلدی واپَس۔ مےٚ چھُ گَرِ کٲم تھوڑا بہت۔ مہ کَر زیادٕ کَتھ۔ پَکہٕ، پَکہٕ، یہِ زیُن ہا ژھٕنو گاڑِ بٔرِتھ۔ پَتہٕ ہا نیرو گَرٕ۔ مےٚ چھُم بیٚیہِ دُکانَس پٮ۪ٹھ تہِ گژھُن۔ بوٗزتھا؟ مہ سونٛچ یِم خُرافات اَتھ دٮ۪ماغَس منٛز۔ سٲلِم ہا چھُ ٹھیٖک، سٲلِم چھُ ٹھیٖک۔ واے میٛانہِ خۄدا صٲبا، أمِس اولاد سٕنٛز خوشی چھُس نہٕ ہٮ۪کان بٕتھِ تَلَے چھُپٲیِتھ بِلکُل تہِ کِہیٖنۍ۔ کیٛاہ کَرٕ؟ دۄہ راتھ چھُس آسان اُہُنٛدُے سونٛچان۔ وۄنۍ گوٚژھ نہٕ تاونَس یِمَن شَکھ گژھُن یِمَن لُکَن۔ اگر یِمَن شَکھ گوٚو ذرا بر تہِ، مےٚ چھُم خوف یَتھ دِلَس منٛز زِ اگر سٲنِس تٔمِس ایان صٲبَس پَتہ لٔج زِ سُہ چھُنہٕ سون اولاد کِہیٖنۍ، مُمکِن ما چھُ زِ سُہ ژھانٛڈِ پنٛنِس مٲلِس تہٕ ماجہِ؟ آز اگر نہٕ ژھانٛڈِ، پگاہ ییٚمہِ ساتَن بوٚڑ گژھِ خۄدایَس حوالہٕ، ٲخٕر ژھانٛڈِ سُہ پنٛنِس مٲلِس تہٕ ماجہِ۔ تَمہِ ساتَن کیٛاہ وَنہٕ بہٕ تٔمِس ایان صٲبَس؟ تَمہِ ساتہٕ کِتھ کٲٹھۍ ہٮ۪کَن بہٕ سُہ جُدا کٔرِتھ؟ یوٗت یوٗت تٔمِس سۭتۍ دۄہ گُزاران چھُس، مےٚ چھُ دِل دَپان زِ بہٕ روزٕ ہا أمۍ سٕے سۭتۍ۔ بہٕ کِتھ کٲٹھۍ کَرَن سُہ پگاہ جُدا پنٛنِس پانَس نِش؟ واے میٛانہِ خۄدا صٲبا، کَرٕ کیٛاہ بہٕ، کَرٕ کیٛاہ؟ ہتے پھٔزی، ژٕ آیکھا؟ ژٕ آیکھا؟ اَصٕل، اَصٕل کوٚرُتھ، اَصٕل کوٚرُتھ۔ وَلہٕ لٔج سا بَلاے، وَلہٕ، وَلہٕ بیٚہہ ییٚتھَس پَتھَر۔ وَلہٕ بہٕ اَنَے ییٖتِس کالَس چاے بَنٲوِتھ، بوٗزتھا؟ وَلہٕ، وَلہٕ بیٚہہ پَتھَر، بیٚہہ پَتھَر ییٚتھَس۔ نَے میما، ہَنہِ آیَسَے۔ مگر یِم کیٛاہ رِیَکشَنا چھَکھ ژٕ دِوان؟ ہتے ژٕ وٕچھ، ژٕ کَم واڑ چھَکھ کَران۔ نَے ٹھیٖک چھَکھا، لَجہِ سا بَلاے؟ نَے ژےٚ ما چھُے دٮ۪ماغَس ٹاس واس آمُت؟ نَے ژےٚ لٲگِتھ نَم ژاپٕنۍ؟ نَے بہٕ ہَے چھَسَے بیٚنہِ، بہٕ نَے چھَسَے وۄپَر۔ بوٗزتھا؟ کیٛاہ دٔلیٖل، خٲرٕے چھُیا؟ خٲرٕے چھُیا؟ ژٕ نَے چھَکھ سیوٚد باسان بِلکُل کِہیٖنۍ۔ نَے میما، مےٚ وَن تہٕ، یہِ کۄس أنٛدرٕ کَنۍ بَچہِ دِوان کرٛٮ۪کہٕ؟ نَے خٲر چھے، یہِ کَہَنٛدُے بَچہِ اوٚنوَن؟ نَے ژےٚ نَے ووٚنُتھ تہِ أمِس بیٚنہِ کِہیٖنۍ۔ نَے پھٔز زٲنتھَن نَے ژےٚ اَتھ لایق تہِ کِہیٖنۍ زِ ژٕ وَنہٕ ہاکھ تٔمِس زِ یِتھ کٲٹھۍ چھِ دٔلیٖل۔ نَے خٲر چھے، نَے خٲر چھے، یہِ کَہَنٛدُے یہِ بَچہِ، مےٚ ؤنۍ زِ ہا توتہِ۔ نَے بہٕ چانہِ موٗجوٗب دُعا کَران۔ ژےٚ زٲنتھَس نَے بہٕ اَتھ قٲبِل تہِ کِہیٖنۍ زِ ژٕ وَنَکھ مےٚ۔ نہ دوٚپمَے ناے، نہ یِژھ نہ چھےٚ میٛانہِ بیٚنہِ بِلکُل تہِ کَتھ کِہیٖنۍ۔ نہ ژےٚ پَیی چھےٚ بہٕ کیٛاہ چھُپاو ژےٚ نِش۔ مگر موقعے نَے مِلیو۔ بہٕ نَے چھَس تَتہِ پٮ۪ٹھ درٛامٕژ گَرِ نٮ۪بَر کِہیٖنۍ، بِلکُل تہِ کِہیٖنۍ۔ دوٚپمَے ژےٚ پَیی چھےٚ زِ أزۍ یَنہٕ پٮ۪ٹھ ژَجو نَے۔ ہتے بہٕ ہاے ٲسٕس پاگل گٔمٕژ۔ بہٕ ہاے ٲسٕس اللہ تعالیٰ ہَس زارٕ پار کَران۔ پَتہٕ ہاے بوٗز اللہ تعالیٰ ہَن تہٕ تٔمۍ ہاے سوٗز عزیٖز واپَس۔ بوٗزتھا؟ ہتے تٔمۍ اوس لۄکُٹ بَچہٕ اوٚنمُت پانَس سۭتۍ سۭتۍ۔ اَسہِ ہاے ژھونٛڈ تُہُنٛد مول موج، مگر سُہ نَے مِلیو بِلکُل تہِ کُنے۔ پَتہٕ ہاے کٔر اَسہِ کٲم، اَسہِ ہاے دوٚپ وۄنۍ کَتہِ سوزون یہِ بِچور واپَس؟ اَسہِ ہاے روٚٹ سُہ ییٚتہِ، اَسہِ ہاے پول سُہ وۄنۍ۔ اَسہِ ہاے دوٚپ وۄنۍ تھاوون أسۍ یہِ پنٛنہِ گَرِ تہٕ وۄنۍ پالوون أسۍ یِہوٚے اولاد۔ اَسہِ نَے پانَس اوس اولاد کِہیٖنۍ تہٕ أسۍ کیٛاہ کَرٕہاو؟ مگر وۄنۍ نَے چھُس نہٕ بہٕ ہوران نٮ۪بَر نیرنَس بِلکُل کِہیٖنۍ۔ ژےٚ پَیی چھےٚ محلہٕ کیُتھ چھُ۔ اَدَے میما، یہِ ہَے چھِ خوشی ہٕنٛز کَتھ، بوٗزتھا؟ اَدَے ماے بَرگام، ماے بَرگام۔ ژٕ ہَے چھَکھ پوٚز وَنان میٛٲنۍ بیٚنہِ۔ وٕچھے، وٕچھے، اولادَے چھُ ٲخٕر اولادٕے آسان۔ اَدَے ٲخٕر تہِ نَے روزِ یہِ چھُپِتھ بِلکُل تہِ کِہیٖنۍ، بوٗزتھا؟ بوٗزتھا؟ ٲخٕر ہَے نیرِ نوٚن اَکہِ نَتہٕ اَکہِ دۄہ یَتھ گامَس منٛز زِ تۄہہِ چھُو اولاد۔ بوٗزتھا؟ کۭتِس ٹایمَس تھاوِ ہَن میٛٲنۍ چٲڑۍ بیٚنے چھُپٲوِتھ؟ یہِ نَے روزِ چھُپِتھ بِلکُل کِہیٖنۍ۔ بوٗزتھا؟ تیٚلہِ ہَے چھو بدل کینٛہہ ترکیٖبا سونٛچٕنۍ۔ نَے مگر بیٚیہِ ہاے وَنَے کَتھ اَکھ میٛٲنۍ بیٚنہِ۔ وۄنۍ اگر نہٕ یہِ ژےٚ پَنُن اولاد چھُے نا، مگر وۄنۍ ہاے روززٮ۪ن پنٛنِس اولاد سٕنٛدی پٲٹھۍ۔ زَن تہِ چھُے پنٛنُے اولاد، بوٗزتھے؟ ہَتَے کیٛاہ وَنَے، کیٛاہ وَنَے ژےٚ؟ نَے دوٚپمَے، دوٚپمَے ژےٚ چھُیا باسان بہٕ کَرٕ أمِس منٛز فرق کینٛہہ؟ ہَتَے پھٔزی یہِ کۄس کَتھ کٔرٕتھ ژےٚ؟ پھٔزی یِم کلام کرنہٕ برونٛٹھ سونٛچ زِ ہا تھوڑا بہت۔ نَے مےٚ ہے وٲژٕم پَنٕنۍ عُمر ترسان، ترسان ہے ووتُم۔ نَے وۄنۍ اگر یہِ مِلیو، یہِ زَن چھُم نہٕ پَنُن اولاد، مگر بہٕ کِتھ کٲٹھۍ کَرٕ أمِس منٛز فرق؟ یہِ ہے سوز تٔمۍ اللہ تعالیٰ ہَن اَسہِ۔ اَسہِ ہے دیُتُن صبرُک پھل، مگر وۄنۍ ییٚلہِ أسۍ أمِس بے قدری کَرو، تیٚلہِ نَے فٲیدَے چھُنہٕ کانٛہہ۔ تیٚلہِ چھُنہ تَمہِ کھۄتہٕ بہتر أسۍ سوزون یہِ واپس۔ أسۍ کَرو جدوجہد أہٕنٛدِس مٲلِس ماجہِ ژھارنٕچ۔ نَے لٔج سا بَلاے، ماے برگام، بہٕ ہے پالَن یہِ تیُتھ کٲٹھے۔ یہِ ہاے گوٚژھ پھَلُن یَتھ گامَس منٛز، بوٗزتھے؟ أمِس ہیوٗ نَے گوٚژھ اولاد آسُن کٲنٛسہِ یَتھ گامَس منٛز۔ اللہ تعالیٰ تھٲینَس صحت و سلامت۔ مےٚ حظ چھُ یِہُنٛد تیوٗتاہ محبت تہٕ ماے۔ مے أزی، دوٚپمَے فِکرے نَے چھُم نہٕ تَران زِ یِمَن لُکَن کیٛازِ چھِ آسان باقیَن ہٕنٛز ییٖژاہ فِکِر۔ نَے پانَس کُن وٕچھان، پانَس ترٛاوہان نظر، مگر یِم ہے چھِ تَمہِ پَتہٕ تہِ آسان لُکنی ہٕنٛدۍ بٲتھ گٮ۪وان۔ مےٚ نَے چھُم فِکرے تَران، کَرو کیٛاہ؟ گامَس منٛز ہے چھِ یِہوٚے وُنَل ہِش زَن پھیرمٕژ زِ عزیٖز نہِ گَرِ چھُ خبر کیٛاہ۔ یِم چھِنہٕ آز نٮ۪بر تہِ نیران کِہیٖنۍ تہٕ یِم چھِ آز گَرے آسان بِہِتھ۔ کَرو کیٛاہ؟ وٕچھی، اَسے مِلے ییٖتیٛاہ ٹایمہٕ بعد، ییٖتیٛاہو ؤرِیو بعد ہاے مِلے اولاد سٕنٛز خوشی۔ مگر أنٛدٕرۍ کِنۍ ہے چھُ خوف زِ یِم ما دَپَن أمِس پگاہ، دَپنَس زِ ژٕ چھُکھ نہٕ یِہُنٛد اولاد کِہیٖنۍ۔ نِندٕر تہِ نہ ہے چھَنہٕ راتَس یِوان کِہیٖنۍ۔ با خۄدا ہے گٔے وۄنۍ پریشان، فِکرِ چھُم نہٕ تَران کیٛاہ کَرٕ۔ دَپمو پوٚز چھُو تُہۍ وَنان، یِمَن لُکَن نہ حظ چھُنہٕ آسان زَن کاربار کٕہٕنۍ دیُتمُت تٔمۍ اللہ تعالیٰ ہَن۔ بَس چھَنکھ زَن آسان تھٲومٕژ پریشٲنی باقیَن ہٕنٛز۔ اَتو گوٚو کیٛاہ؟ اَتو گوٚو کیٛاہ؟ کٔرِو پَنُن کاربار۔ کَتھ چھُو لُکَن ہٕنٛز کَتھٕ بیٚہوان کَرنہِ؟ نو اَمہِ منٛز کیٛاہ نیرٮ۪کھ؟ مگر وۄنۍ وَنو تہِ کٔمِس؟ ییٖتیٛاہ چٲنٛٹۍ تہٕ تیٖژاہ کَتھٕ، کۭتۍ رُکاوَکھ؟ وَن تَم۔ نو عزیٖزا، أسۍ نو گژھو یِمَن لُکَن ہٕنٛزَن کَتھَن پَتہٕ بِلکُل تہِ کِہیٖنۍ۔ نَتہٕ گواوون أسۍ یہِ اولاد پیوٗنٛت تہِ۔ یِژٕے خوشی ہاو چھِ وۄنۍ۔ بہٕ نو چھَس چاہان زِ اَسہِ گوٚژھ یہِ خوشی تہِ مِٹٕنۍ۔ بوٗزتھو، مےٚ نو چھُنہٕ کِہیٖنۍ ضوٚرَتھ۔ مےٚ ہاو چھُ بَس یِمَے اولاد ضوٚرَتھ۔ بیٚیہِ نو کِہیٖنۍ۔ مےٚ نو چھُ أمِس بغٲر یِوان أتھۍ بِلکُل کِہیٖنۍ۔ دوٚپمَے ہے میٖمَے، ژٕ ہے چھَکھ حقیٖقت وَنان۔ اَہنی کۭتٮ۪ن ہِنٛدۍ چٲنٛٹۍ کَرو أسۍ بنٛد؟ ہا، ٲخٕر ہاے نیرِ یہِ اولاد سون نوٚن اَکہِ نَتہٕ اَکہِ دۄہ۔ ٲخٕر ہاے چھُ أمِس بوٚڑ گژھُن۔ أمِس ہاے چھُ پَرُن تہٕ لیکھُن۔ یہِ ہاے لیکھناوون تہٕ پَرناوون۔ ٲخٕر ہاے چھُ أمِس گژھُن کُنہِ جایہِ تعلیٖم حٲصِل کَرنہِ۔ مگر أنٛدرٕ کِنۍ ہاے چھُ خوف۔ خٲر، ژھۄٹراے، وَلَے بہٕ ہاے گژھَے وۄنۍ کامہِ۔ اورٕ یِتھ ہاے وٕچھو کیٛاہ کَرو۔ بوٗزتھَے، تُلہِ دروازٕ ہاے تھٲیزِ بنٛد۔ یہِ نَے دروازٕ تھایَکھ بیٚیہِ یَلَے۔ مےٚ ہاے چھے دۄہَس آسان ہاٹَس تھر تھر ہِش۔ نو دوٚپمَے عزیٖزا، ژٕ کیٛازِ چھُکھ یوٗتاہ سونٛچان؟ نو ییٚمِس یہِ وَنُن چھُ، دِ تٔمِس تہِ وَننہٕ۔ نو اَسہِ کیٛاہ یِمَن سۭتۍ؟ نیر، یِم نَے ییٚلہِ نہٕ اَسہِ بُرٕ وقتَس منٛز بکار آیہِ، وۄنۍ کَرنَم اَسہِ کَتھٕ۔ یِم لُکھ آز پامہٕ چھِنہ دِوان، پگاہ اگر کینٛہہ اَصٕل کَرو نہ، تِمَے لُکھ ہاو چھِ پَتہٕ اَسہِ یِوان برونٛٹھ کُن شابٲشی دِنہِ۔ ییٚلہِ أسۍ لُکَن پٮ۪ٹھ تھاوو نہٕ نظر، تیٚلہِ نو ہٮ۪کو کِہیٖنۍ کٔرِتھ، بوٗزتھا؟ تیٚلہِ ہٮ۪کو نہٕ کِہیٖنۍ کٔرِتھ۔ مگر ٲخٕر چھُ مگر یہِ پرٛابلِم۔ پگاہ وَنَن أمِس یِم، یہِ ہاو گژھِ اَسہِ نِش دوٗر۔ وٕچھو ہاو وۄنۍ کیٛاہ کَرو۔ ما بَر غم، نیر ژٕ کامہِ، صُبحٲے پگہٲے نو ٲسۍزِ یوٗت ٹٮ۪نشَن ہٮ۪وان۔ پَتہٕ ہاو چھُ دۄہٕے نیران خراب۔ تہٕ ژےٚ بوٗزتھے، دوٚپمَے، سٲرسٕے گامَس منٛز ہے چھِ خبر پھٔہلیمٕژ زِ یِم عزیٖزٕنۍ تہٕ یِم میٖمٕنۍ نَے چھِنہٕ گَرِ نیران نٮ۪برٕے۔ یِمَے چھِ نِوان تیوٗت سودا گَرٕ۔ یِمَے چھِ نِوان لۄکٕٹۍ لۄکٕٹۍ تِمَن بَچَن ہِنٛدۍ چیٖز گَرٕ۔ خبر کیٛاہ چھِ چھُپاوان۔ یِمَن نَے اولادٕے چھُنہٕ تہٕ یِمَن کَتھٕے خٲطرٕ آسان ییٖتیٛاہ چیٖز۔ ژےٚ بوٗزتھے، سٲری ہے چھِ یِمَے کَتھٕ کَران۔ بوٗزتھٕ، خبر کیٛاہ دٔلیٖلَے چھِ۔ یہِ نَے چھَنہٕ آز نٮ۪بَر کُن تہِ نیران کِہیٖنۍ۔ اَدَے آسٮ۪کھ کینٛہہ، کیٛاہ ہٮ۪کو ؤنِتھ؟ نہ، یِم چھے جان، یِم چھے جان، یِمَن نَے سُہ اولاد روٗد نہٕ تہٕ وۄنۍ کیٛاہ بَچَکھ؟ دوٚپمَے، یِمَے آسَن وۄنۍ گَرے بِہِتھ دَم پھٕٹۍ گٔمٕتۍ۔ بوٗزتھا، اَسہِ تہِ کیٛاہ یِمَن سۭتۍ؟ نَے سٲنۍ بَچہِ بَچے توتہِ۔ اگر سانٮ۪ن بَچَن لَگہِ ہا نظر یِہٕنٛز تہٕ پرٛابلِم گژھِ ہا نا۔ ژےٚ پَیی چھے زِ یہِ چھِ بد زَنان۔ اَتَے دوٚپمَے، مےٚ تہِ حظ چھُم باسان تی کیٛاہ تامَتھ۔ مگر ٲخٕر کِتھ کٲٹھۍ ننٛدراوو وۄنۍ یہِ زِ یِمَن کیٛاہ دٔلیٖل چھِ؟ یہِ گام تہٕ یِم لُکھ لٔگۍ صرف أمِس عزیٖزَس تہٕ میٖمَس بَلاے۔ نَے کٔرِو پَنُن کاربار۔ صرف چھِو آسان یِمنٕے ہٕنٛز کَتھ کَران۔ نَے گوٚوٕ کیٛاہ؟ بَنٲیِو پَنُن گَرٕ، کھٲلِو پَنُن گَرٕ۔ کَتھ چھِو باقیَن ہٕنٛز کَتھ کَران؟ رُکِو تُہۍ أتھی، تۄہہِ تارو بہٕ فِکرِ۔ نَے دوٚپمو، تۄہہِ چھُو نہٕ گَرِ آسان کٲمہ کارا کِہیٖنۍ۔ صُبحٲے پگہٲے چھُو نیران یوٚتھَس، لاگان چھُو کَرنہِ کَتھٕ۔ اَتے گوٚوٕ کیٛاہ، بیٛاکھ کیٛاہ کَرِ، کیٛاہ نہٕ کَرِ، تۄہہِ کیٛاہ تَتھ سۭتۍ؟ نَے بَنٲیِو پَنُن گَرٕ، نیٖرِو گٔمژٕ چھَو کَچہِ دَربٕدَر۔ ژٕ وٕچھ، بَجہِ بَجہِ کَتھٕ کیٛاہ چھِ یِم آسان کَران۔ اَتے نیٖرِو، أژِو گَرٕ پانَس، یِنہٕ بہٕ بار دُبار وٕچھو ییٚتھَس۔ بہٕ ہا ژھٕنو تھاپڑ، بوٗزوا؟ بہٕ ترٛاوو نہٕ زِندٕ کِہیٖنۍ۔ أژِو پَنُن گَرٕ، نیٖرِو، کٔرِو پَنٕنۍ کٲم، مہ سوٗنٛچِو باقیَن ہُنٛد۔ تَلَے میمَے نٮ۪بَر نیر، اَتے میمَے تَلَے نٮ۪بَر کُن نیر تَے۔ اَتہٕ اَتہِ کیٛازِ چھَکھ کَران أنٛدرٕ کَنۍ؟ نیر میمَے نٮ۪بَر کُن۔ اَے میٛانہِ خۄدا صٲبا، کُس تامَتھ کیٛاہ چھُ دروازَس پٮ۪ٹھ کَران آلو؟ بہٕ تھاونَے گۄڈٕ یہِ أنٛدرٕ کَنۍ ژوٗرِ، بہٕ تھاونَے کھٔٹِتھ یہِ اولاد۔ پَتہٕ گژھِ پرٛابلِم۔ بہٕ تھاونَے گۄڈٕ یہِ، بہٕ تھاونَے کھٔٹِتھ۔ یہِ نہٕ کٲنٛسہِ پَتہ لَگہِ، بَس گژھِ پرٛابلِم۔ بہٕ نیرَے نٮ۪بَر، بہٕ وٕچھے یہِ کُس چھُ۔ السلام علیکم۔ بوبا، وارٕ پٲٹھۍ چھکھا، ٹھیٖک پٲٹھۍ چھکھا؟ خٲرٕے چھا، کیٛاہ دٔلیٖل؟ بہٕ ہے اوسَے أنٛدرٕ کَنۍ، ہے بہٕ ہے اوسَے یِم پَلو تھاوان سیوٚد۔ تَمہِ موٗجوٗب ہے لوٚگُم تھوڑا بہت ٹایم۔ ژٕ کیٛازِ ژایَکھ نہٕ اَندَر؟ نَے خٲرٕے چھا، کیٛاہ دٔلیٖل؟ ژٕ کَتھ دِوان دروازٕ پٮ۪ٹھَے کرٛٮ۪کہٕ؟ اَتے میمَے کیٛاہ وَنَے؟ دوٚپمَے خٲرٕے چھے، کیٛاہ ہے دٔلیٖل؟ تُہۍ نَے چھِو بٲژ زٕ آز آسان نٮ۪بَر کُن تہِ کِہیٖنۍ۔ سٲلِم چھے ٹھیٖک؟ نَے مےٚ ہے چھَم پَے زِ تۄہہِ چھُو تَس اولاد سُنٛد دُکھ، مگر توتہِ ہے ٲسۍزیو نیران بازر کُن بٲژ زٕ، چکر ہے ٲسۍزیو کران۔ دَپان ہے گامہٕ وٲلۍ، یِم چھِ کیٛاہ تانٮ۪تھ گرس منٛز چھُپاوان۔ نَے خٲر چھے، کیٛاہ دٔلیٖل؟ یہِ نَے پرٛابلِم کٔرِو پانَس کینٛہہ، پنٛنِس پانہٕ سٕنٛز تھٲیزیو حفاظت، بوٗزتھا؟ أکیٛاہ ہے وٕچھم یِم کَچہِ زٕ ہے آسہٕ کران ییٚتھَس گلی منٛز کَتھٕ، تِم ہے ژھٕنٮ۪م کٔڑِتھ۔ دوٚپمَکھ، تۄہہِ چھُو نہ کاربار کٕہٕنۍ، بَس چھِو آسان لُکَن ہٕنٛز کَتھٕ کران۔ نَے گوٚو کیٛاہ یَتھ سٲنِس گامَس؟ ژٕ وٕچھ یہِ کوٗت اَصٕل اوس۔ یَنہٕ پٮ۪ٹھ یِم موبایل فون آے، تَتہِ پٮ۪ٹھ نَے روٗد کِہیٖنۍ۔ دوٚپمو حظ بوبا، بہٕ کیٛاہ وَنو تۄہہِ؟ یہِ حظ چھِ پرٛانٮ۪ن ہٕنٛز کَتھ زِ أکِس دَزان دٲر، 10 حظ یِوان وٕشنیر کَرنہِ۔ نہ حظ، أسۍ کیٛاہ سُہ چھُپاوو یَتھ پھٕٹمٕتِس گَرَس منٛز، یَتھ پرٛٲنِس خام مکانَس منٛز کیٛاہ حظ چھُپاوو؟ کۄس حظ دولت چھِ یۄس أسۍ چھُپاوو؟ اَسہِ نہ حظ کِہیٖنۍ، اَسہِ نہ حظ چھُنہٕ ییٚتہِ کِہیٖنۍ، بوٗزوا؟ یِم گامہٕ وٲلۍ نہ حظ دِن نہٕ اَسہِ شاید ییٚتہِ روزنہٕ تہِ کِہیٖنۍ۔ ؤلِو حظ، اللہ تعالیٰ حظ چھُ فٲصلہٕ کَرَن وول۔ اَسہِ حظ چھُ پٔشرومُت سٲلِم تٔسۍ رۄبَس۔ یہِ تٔمۍ لیوٚکھمُت آسہِ، تی حظ واتہِ سٲنِس نصیٖبَس۔ دِکھ حظ وَننہٕ کیٛاہ چھُکھ وَنُن۔ باقٕے نہ حظ چھَنہٕ بوبا دٔلیٖل کِہیٖنۍ۔ أسۍ حظ چھِ ٹھیٖک، أسۍ چھِ پَکناوان پَنٕنۍ زِندگی۔ میمہ دوٚپمَے ڈاکھ گوٚو نہ یَتھ زمانَس۔ ژٕ وٕچھ کۭتۍ خۄش ٲسۍ روزان۔ أکسٕے جایَن ٲسۍ کھٮ۪وان، یِکوَٹہٕ ٲسۍ بیٚہوان، کُنی لیٚج ٲس آسان۔ نَے آز ہے سٲلِم الگ الگ۔ آز نَے چاہان کٲنٛسہِ کُن کانٛہہ وٕچھُن۔ مگر ییٚلہِ غٲبت چھَکھ آسان کَرٕنۍ، تیٚلہِ نَے چھُنہٕ پوٚت ہٮ۪وان۔ تیٚلہِ ہے چھِ باقیَن ہٕنٛز کَتھٕ آسان کَران۔ نَے گوٚوُکھ کیٛاہ؟ فِکرِ چھُم نہٕ تَران۔ یہِ ہَے گٔے سٲلِم پرٛابلِم، یۄس یہِ ماڈٲرنایزیشَن چھَنَے آز دَپان کیٛاہ تام بَلاے چھِ یِوان۔ نہ یِمَے لٔگۍمٕتۍ اَتھ ماڈٲرنایزیشَنَس پَتہٕ۔ خبر یہِ کیٛاہ بَلاے چھِ۔ نہ یہِ نَے چھَنہٕ ماڈٲرنایزیشَن۔ یہِ ہَے چھِ بربٲدی۔ بربٲدی ہَے سٲنِس قومَس خٲطرٕ، بیٚیہِ نَے کِہیٖنۍ۔ ژٕ وٕچھ دٮ۪ماغ نَے چھُنہٕ کٲنٛسہِ سیوٚد۔ نَے بٔزِ ٹھیٖک پٲٹھۍ چھَکھا، اَصٕل پٲٹھۍ چھَکھا؟ نَے دَپمَے ژٕ کیٛاہ کَران یور؟ نَے وَلہٕ آز لٔج سا بَلاے۔ وَلہٕ پَنٕنۍ بیٚنہِ لٔجی ؤنِتھ۔ وَلہٕ اَژھ اَندَر کُن۔ أسۍ چَمو چاے کَپ أنٛدرٕ کَنۍ یِکوَٹَے دۄشوَے بیٚنہِ۔ وَلہٕ لٔج سا بَلاے۔ اَتے میمَے ناے وٕنکٮ۪س نَے ہٮ۪کَے ژِتھ۔ دوٚپمَے ہَے بہٕ ہَے گٔیَسَے یَپٲری أمِس حکیٖمَس نِش۔ بوٗزتھا؟ وۄنۍ ہَے آیَس یَپٲرۍ۔ مےٚ ہَے دوٚپ بہٕ وٕچھَن یہِ اَیان صٲب چھا ٹھیٖک پٲٹھۍ۔ اَصٕل پٲٹھی چھا، وَدُن ما چھُ ہٮ۪وان، مٲلِس ماجہِ ما چھُ ژھاران۔ بَس ہے، بہٕ ہَے نیرٕ واپسٕے۔ بیٚیہِ ہَے اَنیوم أمِس خٲطرٕ یہِ چاکلیٹ ہَنا۔ نَے مےٚ ہَے دوٚپ بَچَن چھِنہ پَسنٛد یِم چاکلیٹ ہَنا آسان۔ اَمے موٗجوٗب ہَے اَنیومَس یہِ چاکلیٹ۔ یہِ ہَے دیٖزٮ۪س، دٔپزٮ۪س یونُے ما آسہِ۔ بوٗزتھا، بہٕ ہَے نیرَے مگر وٕنکٮ۪س واپسٕے۔ بوٗزتھا، ییٚتہِ ہَے بوٗزُم، ییٚتہِ چھُ محلَس منٛز سٲرسٕے کرٛٮ۪کھ زِ یِم چھِ کیٛاہ تانٮ۪تھ چھُپاوان۔ نَے یِہٕنٛز حفاظت ہے کٔرۍزیو، بوٗزوا؟ دوٚپمَے میمَے، ژےٚ ووٚنُے مےٚ گۄڈٕ تہِ، دوٚپمَے یہِ نَے روزی چھُپِتھ۔ اَکہِ نَتہٕ اَکہِ دۄہَن نیرِ یہِ نٮ۪بَر کُن۔ اَکہِ نَتہٕ اَکہِ دۄہَے نیرِ یہِ نوٚن زِ تۄہہِ چھُو اولاد۔ بوٗزتھا، پٮ۪ٹھٕ چھے ژےٚ پَیی ییٚمہِ گامٕکۍ لُکھ کِتھۍ چھِ۔ یِم نَے دِنَے أمِس تۄہہِ سۭتۍ روزنہٕ۔ یِمَے وَنَن أمِس ٲخٕر کُنہِ نَتہٕ کُنہِ طریٖقہٕ زِ ژٕ چھُکھ نہٕ یِہُنٛد اولاد۔ تۄہے پَزِوٕ بدل کینٛہہ ترکیب سونٛچٕنۍ۔ اہنہِ ٲخٕر کۭتِس ٹایمَس تھٲیوُن یہِ چھُپٲوِتھ؟ نَے تھوڑا ہیٚیِو دٮ۪ماغَس تہِ کٲم۔ کۭتِس ٹایمَس چھُپٲوُن تُہۍ یہِ اولاد؟ نَے پٔزی دوٚپمَے، پوٚز ہا چھَکھ وَنان۔ نَے أسۍ نَے چھِنہٕ ہٮ۪کان لَسہِ سا بَلا راتَس شۄنٛگِتھ تہِ کِہیٖنۍ۔ نیٚنٛدٕر تہِ نَے چھَنہٕ یِوان دۄن بٲژَن کِہیٖنۍ۔ کیٛاہ وَنَے ژےٚ بہٕ؟ سٲری حظ چھِ آسان سانے کَتھٕ کَران۔ نَے کوٚر کیٛاہ اَسہِ؟ اَسہِ کَم گۄناہ کٔرۍ تہٕ اَسہِ کُس گۄناہ گوٚو غٲلِب؟ نَے خٲر، یِنہِ وۄنۍ اورٕ عزیٖز، بہٕ ہے کَرٕ تٔمِس سۭتۍ کَتھ۔ بہٕ ہے دَپَس زِ أسۍ ترٛاوو یہِ گامٕے وۄنۍ۔ أسۍ ہے گژھو بدل کُنہِ جایہِ بَسنہِ۔ أسۍ نَے روزو ییٚتہِ بِلکُل تہِ کِہیٖنۍ۔ أسۍ نَے روزو وۄنۍ۔ أسۍ ہے ترٛاوو یہِ پَنُن پرٛون گَرٕ ییٚتہِ نَسٕے۔ أسۍ ہے گژھو بدل کُنہِ جایہِ بَسنہِ، ییٚتہِ نہٕ کٕہٕنۍ آسہِ، یۄس اَسہِ بَس أسی ترٛےٚ بٲژ، یہِ اولاد سون تہٕ أسۍ زٕ۔ أسۍ ہے پالوون یہِ، أسۍ ہے پالوون یہِ، أمِس نَے گوٚژھ نہٕ کٕہٕنۍ تہِ اَسہِ نِش جُدا کَرُن۔ نو عزیٖزو، نو عزیٖزو، لٔج سا بَلاے۔ نو بہٕ کیٛاہ ہو کَرٕ؟ بہٕ ہو لٔجِس مُصیٖبتَس۔ نو اَکھ اَکھ ہو چھُ یِوان تہٕ سُہ ہو چھُم وَنان زِ محلَس منٛز چھِ کرٛٮ۪کھ گٔمٕژ۔ نو کَرو کیٛاہ أسۍ ٲخٕر؟ نو اَسہِ کَم گۄناہ کٔرۍ؟ مےٚ نَے چھُنہٕ فِکرے تَران۔ نو دوٚپمَے عزیٖزا، بہٕ ہا وَنَے کَتھ اَکھ۔ مےٚ ہو چھُ پَے زِ یہِ چھُ مُشکِل واریاہ زیادٕ۔ مگر ٲخٕر نو چھُنہٕ اَسہِ اَمہِ بغٲر کٕہٕنۍ تہِ چارٕ۔ بوٗزتھا؟ اَسہِ ہو پَزِ یہِ گَرٕ ترٛاوُن سُلہِ گَرِ۔ أسۍ ہو ترٛاوو یہِ گامٕے۔ أسۍ ہو گژھو بیٚیِس کُنہِ گامَس منٛز۔ أسۍ ہو بَسو تٔتۍ۔ کُنسٕے زٔنِس ہو روزو أکِس گَرَس منٛز۔ نہ زانہِ کانٛہہ تہٕ نہ کینٛہہ۔ تَتہِ کَمَن آسہِ پَے زِ یہِ چھُنہٕ یِمَن پَنُن اولاد کِہیٖنۍ۔ پَتہٕ نو چھُنہٕ اَسہِ کٕہٕنۍ غم۔ نَتہٕ ہو مَرو أسۍ دۄہَے یِتھَے کٲٹھۍ۔ اولاد ٲسِتھ تہِ ہو مَرو۔ بوٗزتھا؟ اہنہِ میٖمَے، بوٗزُم ہَے میٖمَے۔ بہٕ تہِ ہَے اوسُس یی سونٛچان زِ أسۍ ہے کَرو کینٛہہ نَتہٕ کینٛہہ۔ أسۍ نَے بَسو وۄنۍ یَتھ گامَس منٛز بِلکُل تہِ کِہیٖنۍ۔ یہِ نَے گژھِ سانہِ خٲطرٕ مُنٲسِب کِہیٖنۍ تہِ، أسۍ بیٚہمو یَتھ گامَس منٛز بیٚیہِ۔ ییٚتہِ نَے چھِنہٕ یِم اَصٕل لُکھ بِلکُل کِہیٖنۍ۔ یِم نَے دِن نہٕ أمِس اَسہِ سۭتۍ روزنہٕ کِہیٖنۍ تہِ۔ دوٚپمَے ہَے، بہٕ ہَے نیرَے وٕنی، بہٕ ہَے نیرٕ واپسٕے، بہٕ ہَے وٕچھے کُنہِ جایہِ کانٛہہ نفر، یُس یَتھ گَرَس اَسہِ پونٛسہٕ دِیہِ، یُس یہِ گَرٕ ہیٚیہِ۔ أسۍ ہے گژھو بیٚیِس کُنہِ جایہِ، أسۍ ہے ہٮ۪مو بدل کُنہِ جایہِ کانٛہہ سَستہٕ پَہمَتھ گَرٕ اَکھ۔ لۄکٹُے گَرٕ، اَسہِ نَے چھُنہٕ بوٚڑ گَرٕ ضوٚرَتھ بِلکُل تہِ کِہیٖنۍ۔ مگر اگر یہِ سون اولاد، یہِ اگرے ٹھیٖک روزِ نَے، اَسہِ خٲطرٕ ہَے چھُ تی سٲلِم کینٛہہ۔ یارِ، ہے ژٕ دروازٕ بنٛد، بہٕ ہَے نیرَے اوٗرۍ، بہٕ ہَے یِمَے اورَے۔ مگر میٖمَے، یہِ نَے کٲنٛسہِ لَگہِ خبر زِ أسۍ چھِ یہِ گَرٕ کٕنان، أسۍ گژھو بیٚیِس کُنہِ جایہِ بَسنہِ۔ بِلکُل تہِ نَے گٔژھ نہٕ کٲنٛسہِ کَنَن خبر گژھٕنۍ زِ یِتھ کٲٹھۍ چھِ دٔلیٖل۔ أسۍ ہے نیرو ژھۄپہٕ کٔرِتھ، أسۍ ہے نیرو راتھ کیُتھُے، کٲنٛسے تھاوو نہٕ پَتہ۔ بَس اگر أمِس پھَزِ نِش نظر دِکھ، دیٖزِ ہاے أمِس نِش نظر، تٔمِس ہاے ؤنۍ زِ، بوٗزتھا؟ مگر باقٕے نَے دیٖزِ نہٕ شک گژھنہٕ بیٚیہِ کٲنٛسہِ تہِ۔ دوٚپمو حظ، ٹھیٖک چھُ، بہٕ نہ حظ دِمہٕ کٲنٛسہِ پَتہ لَگنہِ زِ أسۍ کوٚت درٛاے۔ بس دِمہٕ بہٕ أمِس پننہِ بیٚنہِ نِش نظر، بیٚیہِ نہ حظ کٲنٛسہِ نِش۔ بس حظ وَنہٕ أمسٕے یوت زِ أسۍ نیروے وۄنۍ۔ بوٗزوا؟ دوٚپمو حظ، کٔرِو تُہۍ تیٚلہِ جلدی تہٕ کٔرِو یَتھ گَرَس سودا تہٕ أسۍ حظ وَٹو ییٚتہِ سامان وامان تہٕ أسۍ حظ نیرو۔ ہتا عزیٖز صٲبا، چون گَرٕ ہا چھُ مےٚ وٕچھمُت۔ ہتا سا جان گَرٕ چھُ، تَتھ کیٛاہ چھُ؟ تَتھ ہا دیٛاناوَے ژےٚ بہٕ اَصٕل رقم، بوٗزتھا؟ مگر ژےٚ ہا پیٚیی دۄہ کھنٛڈا پیٛارُن، بوٗزتھا؟ کیٛازِکہِ وٕنہِ نا چھُم نہٕ مےٚ خریٖدارا تہِ کٕہٕنۍ نظرِ تَل۔ مگر گَرٕ چون ہا چھُم نظرِ تَل۔ تَتھ ہا یِن خۄدایَس حوالہٕ جان پَہمَتھ رۄپیہِ 10، بوٗزتھا؟ مَبر غم، مَبر غم، ہتا گَرَے چھا کٕنُن کِنہٕ بیٚیہِ چھُ کینٛہہ؟ وَلا یِم کارا چھُس بہٕ دۄہَے کَران۔ ما بَر ژٕ غم، وَلا کینٛہہ نہ چھُ۔ مگر ہا دوٚپمَیا، مگر جلدی پَہمَتھ، بوٗزتھا؟ مگر یوٗت ژٕ جلدی کَرَکھ نا، تیوٗت ہا روزِ بہتر۔ وَلہ ٹھیٖک ہا چھُ، أسۍ ہا پیٛارو دۄہ کھنٛڈ، مگر تَمہِ پَتہٕ نا گژھِ نہٕ اَسہِ سۭتۍ صبر بِلکُل تہِ کِہیٖنۍ۔ أسۍ ہا چھِ چاہان أسۍ نیرو ییٚمہِ گامہٕ منٛز، بوٗزتھا؟ بہٕ نا ہٮ۪کَے ژےٚ وۄنۍ پوٗرٕ دٔلیٖل ؤنِتھ کِہیٖنۍ، مگر أسۍ ہا چھِ چاہان زِ أسۍ کٕنوون یہِ گَرٕ تہٕ أسۍ گژھو بیٚیِس کُنہِ جایہِ بَسنہِ۔ ہتا عزیٖز صٲبا، وٕچھ کَم غم چھِ ہیٚتمٕتۍ۔ ہتا بہٕ نا چھُس یوٗت سونٛچان کِہیٖنۍ۔ مےٚ ہا چھَم پَے زِ سارنٕے چھِ آسان پننہِ پننہِ رنٛگہٕ مجبوٗری۔ ییٚلہِ أسۍ باقیَن لاگو کۄچھَن پرٛژھٕنۍ، ہتا تیٚلہِ نا پَکہِ کٕہٕنۍ تہِ برونٛٹھ۔ بوٗزتھا؟ ہتا ما سونٛچ ژٕ باقیَن ہُنٛد، ما سونٛچ ہورُک تہٕ یورُک۔ یہِ ژےٚ پانَس چھی نا ٹھیٖک باسان، کر تی عزیٖز صٲبا۔ بس، پَنُن ہا تھٲیزِ خیال، یوٚت تہِ گژھکھ توٚت گٔژھۍ، مگر پَنُن تھٲیزِ خیال بیٚیہِ أمِس بابی ہُنٛد تہِ۔ دوٚپمَے ہا عزیٖز صٲبا، دوٚپمَے ہا مےٚ کوٚرُے اَتھ مکانَس چٲنِس سودا، مگر ٹوٹل ہا یی اَتھ رۄپیہِ لَچھ، کیٛازِکہِ یہِ ہا چھُ پرٛانہِ ماڈلُک مکان۔ بوٗزتھا؟ پٮ۪ٹھٕ ہا چھُ یہِ اَکوے پور، مگر یہِ ہا چھُ اَصٕل مکان، اَوَے ہا مِلیووُے رۄپیہِ لَچھ، نَتہٕ نا مِلہِ ہے نہٕ یہِ تہِ کِہیٖنۍ۔ بوٗزتھا؟ اگر ژےٚ سودا منظوٗر چھُے، تہٕ تیٚلہِ گوٚو ٹھیٖک۔ اگر نَے چھُے، بہٕ ہا وٕچھن تیٚلہِ بدل کانٛہہ خریٖدارا۔ بوٗزتھا؟ تیٚلہِ ہا کٕنہٕ بہٕ تٔمۍ سٕے، تہٕ چٲنۍ یِم ضروٗرت چھِ، تِم تہِ ہا گژھن پوٗرٕ۔ ژٕ تہِ ہا ہٮ۪کھ کُنہِ جایہِ اصل پہمتھ مکانہٕ کھنڈا۔ بوٗزتھا؟ وۄنۍ کیٛاہ چھُکھ ژٕ وَنان؟ وۄنۍ چھُیا ژےٚ منظوٗر یہِ رۄپیہِ لَچھَس منٛز کٕنُن کِنہٕ کِہیٖنۍ نہٕ؟ وَن تیٚلہِ کیٛاہ چھُکھ وَنان عزیٖز صٲبا؟ دوٚپمَے ہا فاروق صٲبا، دوٚپمَے وٕنکٮ۪س چلٮ۪م کینٛہہ تہِ یَتھ مجبوٗری تہٕ یَتھ سختی منٛز۔ وٕنکٮ۪س ہا چھُم یہِ رۄپیہِ لَچھ تہِ واریاہ کینٛہہ، مگر بہٕ نہ چھُس نہٕ چاہان وۄنۍ یَتھ گامَس منٛز بیٚیہِ روزُن بِلکُل تہِ کِہیٖنۍ۔ وَلا، یہِ ہا گوٚو واریاہ کینٛہہ میٛانہِ خٲطرٕ یہِ رۄپیہِ لَچھ۔ بہٕ ہا وٕچھِ بدل کُنہِ جایہِ، بدل کُنہِ گامَس منٛز ہا گژھٕ، بیٚیہِ کُنہِ شہرَس منٛز۔ اگر ہا مِلٮ۪م کُنہِ جایہِ لۄکُٹ لۄکُٹ ڈوکَے اگر مِلٮ۪م، بہٕ ہا بیٚہم تٔتھۍ منٛز۔ مگر ییٚمہِ کھۄتہٕ ہا چھُم جان سُے۔ بہٕ نہ چھُس وۄنۍ چاہان ییٚتہِ روزُن بِلکُل تہِ کِہیٖنۍ۔ دوٚپمَے ہا، أسۍ ہا تھاوو سامان ؤٹِتھ سٲلِم کینٛہہ۔ أسۍ ہا نیرو آز شامَن اَنہِ گَٹہِ وِزِ۔ کٲنٛسہِ نہ گٔژھ نہٕ خبر لَگٕنۍ بِلکُل تہِ کِہیٖنۍ۔ ژٕ تہِ نہ ؤنۍ زِ نہٕ کٲنٛسے زِ یِم کَپٲرۍ درٛاے تہٕ یِم کوٚت گٔے۔ بوٗزتھا؟ دوٚپمَے ہے میٖمَے، دوٚپمَے یَتھ گَرَس تہِ ہَے گوٚو سودا۔ کُل ہَے مِلیو رۄپیہِ لَچھ۔ مگر سانہِ اولاد سٕنٛدِ کھۄتہٕ زیادٕ نَے چھُنہٕ، بوٗزتھا؟ سٲنِس اولاد سٕنٛز قۭمَتَے چھِ اَمہِ کھۄتہٕ زیادٕ۔ یِتھۍ ترٛےٚ گَرٕ ہَے دِمہٕ بہٕ أہٕنٛدِ چھَپہِ۔ أسۍ ہَے نیرو، وَٹہِ ژٕ سٲلِم سامان، کَر ژٕ یِم پَلو وَلو پیک یِمَن ٹرٛنکَن منٛز۔ أسۍ ہَے نیرو شام وقتَن، ییٚمہِ ساتَن اَنہِ گٔٹ گژھِ۔ بوٗزتھا؟ وۄنۍ نَے روزو أسۍ ییٚتہِ بِلکُل تہِ کِہیٖنۍ۔ یہِ ہَے چھِ سٲنِس بَچہٕ سٕنٛدِ خٲطرٕ، سٲنِس أمِس اولاد سٕنٛدِ خٲطرٕ۔ بہٕ نَے چھُس چاہان زِ یہِ گوٚژھ اَسہِ نِش جُدا گژھُن۔ أسۍ ہے وٕچھو بدل کُنہِ گامَس، بدل کُنہِ شہرَس منٛز مکان ٹُکرٕ اکھ لۄکُٹ پہمتھ، پرٛونُے اگر آسہِ، اَسہِ ہَے چلہِ سُے۔ مگر أمِس اولاد سٕنٛدِ موٗجوٗب ہَے کَرو أسۍ کینٛہہ تہِ۔ بوٗزتھا؟ دوٚپمَے حظ عزیٖز صٲب، یہِ حظ اوس چٲنِس مٲلۍ سٕنٛز امانت، یہِ گَرٕ۔ مگر بہٕ چھُس دَپان، یہِ تہِ پیوٚو اَسہِ وۄنۍ ترٛاوُن۔ وۄنۍ کیٛاہ حظ کَرو، مجبوٗری حظ چھِ۔ پنٛنِس اولاد سٕنٛدِ موٗجوٗب حظ چھِ پٮ۪وان کینٛہہ تہِ کَرُن۔ اگر حظ پگاہ أمِس پتہ لٔج زِ یہِ نہ حظ چھُنہٕ سون اولاد کِہیٖنۍ، مُمکِن چھُ أمِس ما وۄتھِ دِلس منٛز خیال زِ میٛٲنۍ اصلی مول موج کُس چھُ۔ ؤلِو حظ، وۄنۍ حظ کرو یہِ تہِ برداش۔ بہٕ حظ کرٕ وۄنۍ سٲلِم سامان پیک۔ أسۍ حظ نیرو شامن، مگر تَمہِ برونٛٹھ حظ دِمہٕ بہٕ نظر أمِس پھَزِ نِش۔ بہٕ حظ گژھٕ تٔمِس نِش، بہٕ حظ دِمہٕ تٔمِس نِش نظر۔ نہ حظ، تٔمِس تہِ حظ گٔژھ توتہِ پتہ آسٕنۍ۔ بیٚیہِ کُس حظ چھُ اَسہِ پَنُن؟ اَسہِ نہ حظ چھُنہٕ بیٚیہِ کٕہٕنۍ تہِ پَنُن۔ ؤلِو ٹھیٖک چھُ، بِہِو حظ، کٔرِو حظ تانٮ۪تھ آرام، گٔژھِو أمِس ایان صٲبَس نِش، بوٗزوا؟ دوٚپمَے ہے میٖمَے، دوٚپمَے ژٕ کیٛازِ چھَکھ اُداس گژھان؟ مَے بَر غم، مَے ہےٚ ٹٮ۪نشَن۔ وٕچھ یہِ سٲنِس نصیٖبَس منٛز لیکھِتھ آسہِ نَے، تہِ ہَے واتہِ اَسہِ۔ مگر اَسے چھِ کوٗشِش کَرٕنۍ زِ یہِ اولاد رَٹون أسۍ پانسٕے نِش۔ اَسے کَرے کوٗشِش أسۍ ژھارون أہُنٛد اَصلی مول تہٕ موج، مگر ییٚلہِ نہٕ مِلیووٕے، وۄنۍ پالون پانَے۔ مگر پانَس نِش نَے دِموس نہٕ جُدا گژھنہٕ بِلکُل تہِ کِہیٖنۍ۔ سُہ نَے آسہِ نہٕ سانہِ موٗجوٗب جان بِلکُل تہِ کِہیٖنۍ، اگر یہِ اولاد اَسہِ نِش جُدا گوٚو۔ بوٗزتھَے، مَے بَر غم، گَرٕ ہَے ہیٚکہِ اِنسان بیٚیہِ تہِ بَنٲیِتھ، پونٛسہٕ ہَے ہیٚکہِ اِنسان بیٚیہِ تہِ کَمٲوِتھ، مگر اولاد ہَے چھُ اولاد۔ اَکہِ لَٹہِ اگر ژھٮ۪نہٕ گوٚو، پَتہٕ نَے چھُنہٕ مِلان کٕہٕنۍ، پَتہٕ نَے چھُنہٕ مِلان کِہیٖنۍ۔ پَتہٕ ہَے چھُ پٮ۪وان وُمرِ پَشتاوُن، اولاد دادِ باپَتھ ہَے چھُ پَتہٕ پٮ۪وان پھٕٹُن، پَتہٕ ہَے چھُ پٮ۪وان بَس وَدُن۔ پوٚز حظ چھُو وَنان، پوٚز چھُو وَنان تُہۍ، حقیٖقت چھِ یہِ۔ پونٛسہٕ حظ بَنَن بیٚیہِ، مکان تہِ بَنہِ بیٚیہِ، تہٕ یِم گاڑِ واڑِ سٲلِم کینٛہہ بَنَن بیٚیہِ، مگر اولاد نہ حظ چھُنہٕ بَنان بیٚیہِ کِہیٖنۍ۔ اَکہِ لَٹہِ اگر ژھٮ۪نہٕ گوٚو تہٕ بَس، پَتہٕ نہ حظ چھَنہٕ خوشی تہِ روزان بِلکُل کِہیٖنۍ۔ ؤلِو حظ ٹھیٖک چھُ، ؤلِو مہ بٔرِو غم، أسۍ حظ کَرو وۄنۍ یہِ تہِ برداش أمِس اولاد سٕنٛدِ باپَتھ۔ دوٚپمَے پھٔزی، دوٚپمَے أسۍ ہے درٛایی وۄنۍ، بوٗزتھا؟ أسۍ ہے ترٛاوو وۄنۍ یہِ گام، أسۍ ہے گژھو بدل کُنہِ گامَس منٛز بسنہِ، مگر ییٚتہِ نَے روزو وۄنۍ۔ ہَتو ییٚتہِ ہے چھِ شاہمار آسان زَن دَرٕ لٔگِتھ، بوٗزتھا؟ ییٚتہِ ہے چھِ دارٮ۪ن پٮ۪ٹھ آسان یِم کھٔتمٕتۍ، دۄسَن پٮ۪ٹھ آسان کھٔتمٕتۍ، وٕچھان باقیَن ہُنٛد حال، پانَس کُن نہٕ تھاوان نظرٕے، پانہٕ ما چھَکھ کینٛہہ خرٲبی۔ بیٛاکھ اگر سیوٚد پَکہِ، اگر سُہ کینٛہہ کمایہِ، خوشی مِلٮ۪س، تٔمِس حظ چھِ نِوان سۄ تہِ چھیٖنِتھ۔ آدم قہر حظ چھِس کران، آدم قہر۔ نَے وَلَے لَگہِ کینٛہہ نَے چھُنہٕ۔ وۄنۍ ہے تھٲیزِ لٔسۍ سۄے بَلاے پَنُن خیال، بوٗزتھا؟ وۄنۍ روزِ ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ روزِ، سون ٹٮ۪نشَن نَے ہیٚزِ نہٕ، بوٗزتھا؟ بہٕ ہے آسَے لٔسۍ سۄے بَلاے کُنہِ ساتہٕ، کُنہِ ساتہٕ ژےٚ نِش یِوان، مُلاقات ہے آسہٕ ژےٚ سۭتۍ کران، بوٗزتھا؟ مگر وٕنکٮ۪س حظ چھُ مجبوٗری، نیرُن حظ چھُ ضروٗری، نیرُن چھُ ضروٗری۔ اَدٕ میٖمَے، بہٕ ہاے ہٮ۪کہٕ سَمجِتھ۔ نَے وَدان کیٛازِ چھَکھ؟ وَدان کیٛازِ چھَکھ؟ گوٚوُے کیٛاہ؟ بہٕ ہاے ہٮ۪کہٕ سَمجِتھ۔ أکِس اولاد سٕنٛدِ باپَتھ ہاے چھِ پٮ۪وان کینٛہہ تہِ کَرُن، چاہے سُہ پَتہٕ پَنُن آسہِ یا وۄپَر آسہِ۔ بوٗزتھا؟ ہتے وَلَے کینٛہہ نَے چھُنہٕ۔ یہِ قٕسمَتَس لیکھِتھ چھُنَے آسان، سُہ ہَے چھُ واتان۔ بوزتھا، تُلہِ ما ہےٚ ٹٮ۪نشَن۔ ٹھیٖک ہَے چھُ، تُہۍ تہِ ہَے روٗزۍزیو پانہٕ ٹھیٖک۔ مگر یہِ نَے یہِ بیٚنہِ گژھی مٔشِتھ۔ وٕچھِ، بہٕ ہَے چھَسَے وۄنۍ بٕڈیمٕژ۔ وۄنۍ نَے چھُم نہٕ باسان صوٗرت کٕہٕنۍ تہِ۔ وۄنۍ ہے چھَم باسان یِمٕے زٕ ژور رٮ۪تھ نیرنَم تہٕ بَس۔ مگر تَمہِ پَتہٕ تہِ ہا ییٖزِ أمِس بٕجہِ بیٚنہِ نِش ٲسۍزِ یِوان۔ نظر ہَے ٲسۍزِ مےٚ نِش دِوان۔ ژےٚ پَیی چھے، بہٕ ہَے چھَس وۄنۍ بٕڈیمٕژ۔ مگر مہ ہےٚ غم، تُہُنٛد نیٚچوٗ ہَے روزِوٕ تۄہے سۭتۍ۔ روٗزِو خۄش ہمیشہِ۔ دوٚپمَے، تُل ٹھیٖک چھُ، تیٚلہِ بیٚہہ تیٚلہِ خۄدایَس حوالہٕ۔ وۄنۍ روٗزِ ٹھیٖک پٲٹھی، اَصٕل پٲٹھۍ۔ غم ہیٚزِ نہٕ بِلکُل تہِ کِہیٖنۍ۔ نہ کیٛاہ کَرو، أسۍ ہا روزہاو ییٚتہِ، مگر أسۍ نہ چھِنہٕ چاہان زِ یہِ ایان صٲب گوٚژھ اَسہِ نِش جُدا گژھُن۔ اَمہِ موٗجوٗب حظ چھُ ضروٗری نیرُن۔ تُلہِ بیٚہہ تیٚلہِ خۄدایَس حوالہٕ۔ یَتھ ہیوٚتُن نہ شام وقت تہِ واتُن۔ أسۍ ہے درٛاے راتھ کیُتھ، اَسہِ دوٚپ، وۄنۍ گٔژھ نہٕ کٲنٛسہِ خبر گژھٕنۍ۔ بوٗزتھا؟ یِم چھے گۄڈٕ سیوٚد، یِمَے واتَن تور تہِ۔ اہن مےٚ، بہٕ ہا ہٮ۪کہٕ سمجھِتھ۔ ہتے وَلَے کینٛہہ چھُنہٕ، خۄدا تعالیٰ کَرِ سہلٕے۔ خۄدا تعالیٰ ہے چھُ ہر أکۍ سٕنٛدٮ۪ن دِلَن وٲتِتھ، بوٗزتھا؟ سُہ ہے چھُ پرٛٮ۪تھ أکۍ سٕنٛدٮ۪ن دِلَن ہٕنٛدۍ شرن تہٕ خٲرن نِش پہچان تھاوان۔ مایہِ بَر غم، نیروے بَنٲوِو پَنٕنۍ زِندگی تہٕ أمِس اولاد سٕنٛز زِندگی۔ مایہِ ہیٚیِو غم، اِنسانَس ہے چھُ پٮ۪وان کینٛہہ تہِ وٕچھُن زِندگی منٛز۔ یہِ ہے چھِ زِندگی یِژھٕے، بوٗزتھا؟ یہِ ہے چھِ تھکہٕ پٮ۪نٛڈا ہِش، بیٚیہِ نَے کِہیٖنۍ، بیٚیہِ نَے کِہیٖنۍ۔ بابا، أسۍ گژھو نٔیِس گرس منٛز۔ واے، واے، نوٚو گرٕ، مےٚ یی نوٚو گرٕ۔ اہنہٕ میانہِ گوٚبرا، اہنہٕ ایان صٲبا، اَسہِ ہا چھُ گژھُن نٔوِس مکانس منٛز تہٕ نٔیِس جایہِ۔ تتہِ ہا بننَے ژےٚ نٔے دوس۔ تتہِ ہا آسکھ نٮ۪بر نیران پننِس بابس سۭتۍ۔ تتہِ ہا آسکھ چکرس گژھان۔ بیٚیہِ ہا ترٛاوتھ بہٕ ژٕ تعلیٖم حٲصِل کرنہِ کُنہِ ادارس منٛز۔ بوٗزتھا میانہِ گوٚبرا؟ اہن، اَسہِ ہا چھُ گژھُن بیٚیِس جایہِ۔ پکھ، پکھ لوٚگ سا ؤنِتھ۔ پکھ نیر، نیر دروازس پٮ۪ٹھ۔ موج ہا چھے پیاران۔ واے میانہِ خۄدا صٲبا، کِتھ کٲٹھۍ وَنہٕ بہٕ أمِس، کِتھ کٲٹھۍ وَنہٕ بہٕ أمِس لۄکٹِس شُرِس، أمِس ایان صٲبَس زِ اَسہِ کیٛازِ پیوٚو یہِ گَرٕ ترٛاوُن؟ وۄنۍ اگر أمِس پَتہ لٔج زِ اَسہِ کیٛازِ ترٛوو یہِ گَرٕ، مُمکِن چھُ یہِ ما ژھارِ پنٛنِس مٲلِس ماجہِ۔ واے میانہِ خۄدا صٲبا، یہِ أسۍ ہٮ۪کان چھِ کٔرِتھ، تہِ کوٚر اَسہِ، تہِ کَرو أسۍ أمِس اولادَس پنٛنہِ پانَس نِش تھٲوِتھ تھاونہٕ باپَتھ۔ مگر میانہِ خۄدا صٲبا، تَمہِ پتہٕ چھُ یہِ ژےٚ سٲلِم حوالہٕ۔ اگر ژٕ چاہکھ تہٕ تھاوکھ أمِس اولادس اَسہِ نِش، مگر یہِ نصیٖبس تہٕ قٕسمتس منٛز آسہِ تَمہِ پتہٕ ژےٚ لیوٗکھمُت، تہِ واتہِ اَسہِ، تہِ واتہِ اَسہِ میانہِ خۄدا صٲبا۔ وۄنۍ چھُے پٔشراوان سٲلِم ژےٚ، تہٕ أسۍ نیرو ییٚمہِ شہرٕ منٛز تہِ۔ کھا میانہِ گوٚبرا ایان صٲبا، دوٚپمَے اَصٕل پٲٹھۍ گٔے زِ، ٹھیٖک چھا؟ سایڈس سایڈس ٲسۍ زِ پکان، بوٗزتھا؟ ہتے موجی، دوٚپمَے ژٕ چھَکھ خامہٕ خواہَس پٮ۪ٹھ پریشان گژھان۔ بہٕ نَے چھُس وۄنۍ سُہ لۄکُٹ ایان صٲب کینٛہہ، بہٕ ہَے گوٚوُس وۄنۍ بوٚڑ۔ مگر آز تہِ حظ چھِ یِم برابر تِتھَے کٲٹھۍ صُبحٲے نیرنہٕ وِزِ گۄڈٕ دُعا دۄیہِ خٲر دِوان، یِتھ کٲٹھۍ بچپنَس منٛز ٲسۍ ہم دِوان۔ ہتا ایان صٲبا، دوٚپمَے یہِ چھِ آسان موج یِژھٕے۔ مگر ایان صٲبا، اَسہِ ہا ووتُے ژےٚ یوٗتاہ کال وَنان، وۄنۍ کَرتا خانٛدر۔ اہنہٕ، أسۍ تہِ ہا وٕچھاو زِندٕ ٲسۍتھٕے چون خانٛدر۔ بوٗزتھا، مانانٕے نا چھُکھ نہٕ، صرف ہا چھُکھ اَتھ نوکری پتہٕ۔ میانہِ بابا جان، مےٚ چھُ پٮ۪وان دۄہس منٛز 10 لٹہِ بوزُن زِ وۄنۍ کر تہٕ خانٛدر۔ مگر تۄہہِ چھو پَے زِ بہٕ چھُسو تۄہہِ بار بار وَنان، یوٚتتھس تام نہٕ مےٚ جاب مِلہِ، توٚتتھس تام کَرٕ نہٕ بہٕ خانٛدر بِلکُل تہِ کِہیٖنۍ۔ یہِ چھُ گژھان غلط۔ ٲخٕر بیٚیہِ سٕنٛز کوٗر یَتھ گَرَس منٛز، تٔمِس چھُس پالَن وول ٲخٕر پَتہٕ بٕے۔ ییٚلہِ نہٕ مے آسہِ نوکری تہٕ بہٕ کِتھ کٲٹھۍ کَرٕ خانٛدر؟ مےٚ نَے چھُنہٕ تیٚلہِ حقٕے کانٛہہ۔ دوٚپمو حظ، وۄنۍ مۄکلٲو اَسہِ یونیورسٹی تہِ۔ وۄنۍ دوٚپمو، وۄنۍ سوٗزتو گَرِکۍ پَنٕنۍ، أسۍ کَرہاو کَتھ وۄنۍ خانٛدرٕچ۔ بَس، بہٕ نہ حظ ہٮ۪کہٕ نہٕ وۄنۍ اِنتظار کٔرِتھ بِلکُل تہِ کِہیٖنۍ۔ یوٚتَس تامَتھ ووٚنوٕ زِ پیار، یوٚتَس تامَتھ یونیورسٹی مۄکلاوو۔ وۄنۍ یہِ مۄکلٲو تہِ تہٕ وۄنۍ کَتھ چھُ پیارُن؟ ہَتَے کیٛاہ وَنَے ژےٚ بہٕ؟ گَرِ پٮ۪ٹھَے برابر ژےٚ تامَتھ چھِ مےٚ یِم سٲری کَران پریشان۔ مول موج، ژٕ تہِ، دوس، سٲری وَنان، دَپان، "ژھٕن وۄنۍ خانٛدر کٔرِتھ۔" تہٕ مےٚ نَے چھُنہٕ وٕنہِ خانٛدر کَرُن کینٛہہ۔ ییٚلہِ مےٚ باسٮ۪م زِ مےٚ مِلیو جاب اَصٕل پَہمَتھ، تیٚلہِ ہَے کَرٕ بہٕ خانٛدر۔ ؤلِو حظ، کینٛہہ چھُنہٕ، ٹھیٖک چھُ۔ تیٚلہِ پیارٕ بہٕ توٚتتھَس تامَتھ، مگر گَرِکٮ۪ن سۭتۍ تھٲیِو توتہِ کَتھ کٔرِتھ۔ تِمَن ؤنِو، بہٕ تہِ وَنہٕ آز پنٛنِس باب صٲبَس۔ ویسے چھُنہٕ مےٚ سُہ پَنُن باب صٲب کینٛہہ، تۄہہِ چھُو مےٚ ووٚنمُت گۄڈٕ تہِ، سُہ چھُ مےٚ پَنُن اَنکَل۔ بہٕ بوٗزِس نہٕ پَنٕنۍ مٲلۍ ماجہِ بِلکُل تہِ کِہیٖنۍ۔ تِمَن گوٚو بَچپَنسٕے منٛز ڈِوٲرٕس، ییٚلہِ بہٕ لۄکٕٹ ٲسٕس۔ بہٕ چھَس تٔمی اَنکَلَن پوٗجمٕژ، مگر بہٕ چھَس تٔمِس پَنُن مول مانان۔ بوٗزوا؟ اگر نہٕ تۄہہِ اَتھ منٛز چھُو کانٛہہ اعتراض تہٕ ٹھیٖک چھُ تیٚلہِ، تیٚلہِ وَنہٕ بہٕ گَرِکٮ۪ن تہٕ تُہۍ تہِ ؤنِو تیٚلہِ گَرِکٮ۪ن۔ وٕچھ بیکل، ہتے اگر نہٕ مےٚ ژےٚ سۭتۍ رِشتہٕ آسہِ ہام کَرُن، اگر نہٕ مےٚ ژےٚ سۭتۍ خانٛدر آسہِ ہام کَرُن، بہٕ کیٛازِ تھاوٕ ہا ژٕ وٕنیُک تانۍ دھونٛکھَس منٛز؟ اہنی، مےٚ چھُم نا پگاہ اللہ تعالیٰ ہَس جواب دیُن کانٛہہ دھونٛکھَس منٛز تھاونَس؟ مےٚ ووٚنُے ژےٚ گۄڈَے، دوٚپمَے أسۍ نَے روزو کُنہِ تہِ رِشتَس منٛز۔ بس، ژٕ چھَکھ مےٚ پسنٛد کران، بہٕ چھُسَے ژےٚ پسنٛد کران، اَتھ منٛز نَے چھُنہٕ غلط کِہیٖنۍ تہِ۔ بس، مگر یوٚتھَس تامَتھ نہٕ مےٚ جاب مِلہِ، توٚتھَس تام نَے ہٮ۪کَے نہٕ ژےٚ بہٕ پرٛامِس کٔرِتھ بِلکُل تہِ کِہیٖنۍ زِ آ، أسۍ کَرو خانٛدر۔ البتہ گَرِکٮ۪ن اگر ژٕ چاہان چھَکھ وَنُن، تہٕ وَن تَکھ تیٚلہِ۔ بہٕ تہِ مےٚ باسان کَرَے گَرِکٮ۪ن سۭتۍ کَتھ، یُتھُے مےٚ جاب مِلہِ۔ اَتے دوٚپمَے حمیٖمَے، دوٚپمَے فِکرے نَے توٚر نہٕ زِ یہِ ایان صٲب کَپٲرۍ گوٚو بوٚڑ، تہٕ یہِ پالان پالان کَپٲرۍ بٔڑے أسۍ بٲژ زٕ۔ نوٚو مکان تہِ ہے ہیٚژو اَسہِ۔ یہِ پول پرنو لیکھنو، تَنہٕ تہِ ہے گٔے لگ بگ 27-28 ؤری۔ مگر اَسہِ نَے باسے یہِ زندگی أہنٛدِ اولاد سٕنٛدِ سۭتۍ بِلکُل تہِ کِہیٖنۍ۔ وۄنۍ ہے ووت أہنٛدِ خانٛدرُک وقت، تاکہِ یہِ تہِ گُزارِ پنٕنۍ زندگی اَصٕل پٲٹھۍ پننِس ہمسفرس سۭتۍ۔ بوٗزتھا؟ پوٚز حظ چھُو تُہۍ وَنان۔ نہ حظ، فِکرے چھُنہٕ تَران یِم اولاد پالان پالان کِتھ کٲٹھۍ چھُ وقت مۄکلان۔ آ، یِم چھِ واتان خانٛدرَس تہِ، مگر اَسہِ چھِ باسان یِم تِتھی لۄکٕٹۍ، ییٚتہِ زَن یِم بَچپَنَس منٛز چھِ آسان۔ شُکُر خۄدایَس کُن، ٲخٕر اَسہِ وٲج پَنٕنۍ ذِمہٕ دٲری نَکھٕ۔ ییٖژاہ ذِمہٕ دٲری ٲس، یہِ ایان صٲب پَرناوُن، لیکھناوُن، پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ کھڑا کَرناوُن۔ وۄنۍ چھَس ییٚمہِ پَتہٕ پَنٕنۍ مرضی۔ رۄب تھٲینَس ہر ہمیشہِ صحت و سلامت۔ بس کرہاو أسۍ أہُنٛد وۄنۍ خانٛدر، سۄ خوشی وٕچھہاو۔ پتہٕ اگر أسۍ مرہاو تہِ، پتہٕ اوس نہٕ دُکھ کٕہٕنۍ۔ پتہٕ مرہاو أسۍ آرام سان۔ پوٚز کیٛاہ با چھکھ ونان؟ ہتے أسۍ تہِ بڑے وۄنۍ۔ تِم تہِ ٲسۍ دۄہ، یِمن دۄہن أسۍ تہِ ٲسۍ جوان۔ کۭتیٛاہ جوان چھِ تِم، یِم گۄڈٕ بچہِ چھِ آسان، پتہٕ بنان جوان، پتہٕ چھِ تِہنٛز جوٲنی تبدیٖل گژھان بُجرس منٛز۔ ییٚتہِ چھُ سارنٕے ہٕنٛز زندگی ہُنٛد یِہوٚے اکھ سایکل آسان پکان۔ خٲر، سون اولاد ہے چھُ ماشاء اللہ رُت، نیک سونٛچ ہے چھَس، اخلاق چھِس، بوٗزتھا؟ یہِ گژھِ انشاء اللہ کامیاب، مہ بر غم۔ یہِ کرِ انشاء اللہ جلدی کُنہِ جایہِ جاب۔ تَمہِ پتہٕ ہے کروس أسۍ خانٛدر، تَمہِ پتہٕ مانوس نہٕ بالکل تہِ کِہیٖنۍ۔ اہن حظ، خۄدا تعالیٰ کٔرنَس آباد۔ أسۍ کیٛاہ وَنوس بیٚیہِ؟ سون چھُس یِہوٚے دُعا ہر ہمیشہِ۔ میٲنۍ سۄنہٕ گوٚبُر آیکھ کالجہِ پٮ۪ٹھ۔ وَلہٕ میٲنۍ گوٚبُر، وَلہٕ بیٚہہ، وَلہٕ بیٚہہ پننِس بابہٕ جانس نِش۔ آ بابہٕ جان، آیَس بہٕ۔ مگر بابہٕ جان، مےٚ چھِ تۄہہِ سۭتۍ اَکھ ضروٗری کَتھ کَرٕنۍ۔ تُہۍ بوٗزِو مگر دھیان سان۔ وۄنۍ کیٛاہ، یِنہٕ شرارت کھسِوٕ؟ بابہٕ جان، دٔلیٖل چھِ یِتھ کٔنۍ زِ ییٚتہِ بہٕ کالجہِ چھَس نا پَران، تَتہِ چھُ اَکھ لٔڑکہٕ، سُہ چھُ واریاہ نیک، خۄدایَن کوٚرمُت واریاہ نیک، وَلہ۔ مےٚ وَنیو تٔمِس اَکہِ لَٹہِ، دوٚپمَس، "أسۍ تھاوو کَتھ گٔنٛڈِتھ۔" تٔمۍ ووٚن، "نہ۔" دوٚپُن، "یوٚتَس تام نہٕ مےٚ جاب مِلہِ، توٚتَس تام کٔرۍ زِ نہٕ مےٚ سۭتۍ خانٛدرٕچ بِلکُل تہِ کَتھ کِہیٖنۍ، نہ تھاوٕ بہٕ گٔنٛڈِتھ۔" بَس، تہٕ سُہ چھُ وۄنۍ دَپان، بَس، مےٚ گژھِ جاب مِلُن تہٕ تَمہِ پَتہٕ وَنہٕ بہٕ گَرِکٮ۪ن۔ بوٗزِو بابہٕ صٲب، بَس یُتُے اوس مےٚ وَنُن تۄہہِ بابہٕ جان۔ اچھا، اچھا، اچھا۔ گوٚو میٲنۍ کوٗر چھِ گٔمٕژ بٔڑ۔ تیٚلہِ گوٚو ٹھیٖک، تیٚلہِ گوٚو ٹھیٖک۔ دوٚپمَے ہَے کوٗری، یہِ چھے ژےٚ تہِ پَے زِ ژٕ نَے چھَکھ میٲنۍ کوٗر کینٛہہ۔ مےٚ ہے پٲجِکھ ژٕ، بے شک پٲجمَکھ، مگر ژٕ ہے چھَکھ مےٚ برادر سٕنٛز کوٗر۔ یُتھُے تِمَن لَڑٲے ٲس چَلان پانہٕ ؤنۍ، تِمو نَے دیُتُے ژےٚ کُن دھیان بِلکُل تہِ کِہیٖنۍ تہٕ ژٕ ہے ترٛٲوہَکھ أتھٕے۔ پَتہٕ ہے پٲجِکھ ژٕ اَسے دۄیو بٲژو۔ مگر مےٚ ہے چھُم یہِ حق بنان زِ بہٕ پرٛژھٕ گۄڈٕ چٲنِس بابہٕ صٲبَس۔ بوٗزتھا؟ تَمہِ پَتہٕ ہاے دِمو نظر۔ بوٗزتھا؟ تَمہِ پَتہٕ دِمو نظر أسۍ تٔمِس بَچَس نِش تہِ۔ اگر تِم تہِ یِن یور، سُہ تہِ ہاے گژھِ جان، تَتھ تہِ نَے چھُنہٕ کینٛہہ۔ تَمہِ پَتہٕ ہاے پَکناوو أسۍ کَتھ برونٛٹھ کُن۔ دوٚپمو حظ ایان احمد، اَسہِ حظ چھُ فخر زِ تۄہہِ ہیُتھ نوجوان آو سانہِ یَتھ کمپنی منٛز کٲم کرنہِ، جاب کرنہِ۔ سانہِ کمپنی چھِ تۄہے ہِش نوجوانن ہٕنٛز ضروٗرت۔ تۄہہِ ہی نوجوان چھِ آز، واللہ مُشکِلی سان نظرِ گژھان۔ کیٛازِ؟ آز چھِ سٲری دربٕدٔری ہٕنٛدِس عالمس منٛز بھٹکان۔ نہ چھُ کٲنٛسہِ حیا تہٕ نہ چھُ کٲنٛسہِ شرم، نہ چھُ زِٹھٮ۪ن ہُنٛد لحاظ تہٕ نہ کوٗژٮ۪ن ہُنٛد محبت۔ دوٚپمَے، چٲنۍ مٲل موج آسہِ خۄش قسمت۔ بوٗزتھا؟ دوٚپمو حظ، سر، تُہۍ حظ ؤنِو حقیٖقت، مگر میون مول موج چھُنہٕ خۄش قسمت کینٛہہ۔ خوش قسمت چھُس بہٕ زِ مےٚ مِلے تِمن ہِش مول تہٕ موج۔ یہِ تہِ مےٚ منٛز چھُ نا تۄہہِ سر یِوان أتھۍ، یہِ چھُ سٲلِم مےٚ مٲلۍ تہٕ ماجہِ دیُتمُت۔ یہِ ہیٚچھنووُس بہٕ تِموٕے۔ ییٚلہِ بہٕ لۄکُٹ اوسُس، بہٕ اوسُس بس اکھ ماز کھنٛڈ۔ بیٚیہِ اوسُم خوٗن پکان یِمن رگن منٛز۔ مگر تِمو کوٚرُس بہٕ بوٚڑ۔ تِمو دِتۍ مےٚ اخلاص۔ تِمو ہیٚچھنووُس بہٕ زندگی منٛز کیٛاہ کیٛاہ چھُ کرُن۔ بس، یہِ تہِ تُہۍ مےٚ منٛز چھِو وٕچھان، یہِ چھُ مےٚ سٲلِم مٲلِس تہٕ ماجہِ ہُنٛد۔ یہِ چھُ مٲلِس تہٕ ماجہِ تام آسان۔ تِمن چھُ حق بنان زِ تِم پالن أکِس اولادس، تٔمِس واتناون تتھ مقامس پٮ۪ٹھ زِ سُہ ہیٚکہِ تتہِ پٮ۪ٹھ پنُن سفر پانہٕ طے کٔرِتھ۔ بوٗزوا؟ باقٕے نہ حظ کِہیٖنۍ۔ پوٚز ہا چھُکھ وَنان ژٕ گوٚبرا، واقعی ؤنِتھ ژےٚ سۄ کَتھ، ییٚمۍ مےٚ دِلَس پٮ۪ٹھ کوٚر اثر۔ مےٚ تہِ نا دیُت نہٕ تِمَن پنٛنٮ۪ن شُرٮ۪ن دھیان بِلکُل تہِ کِہیٖنۍ، مگر یورٕ چھُس بہٕ تِمنٕے پٮ۪ٹھ کَران وۄمید زِ تِم بَنَن اَصٕل۔ یا چھِ میٛٲنی غلطی، یا چھِ أکِس مٲلِس ماجہِ تامٕے آسان زِ تِم کِتھ کٲٹھۍ پَکناوَن پنٛنٮ۪ن شُرٮ۪ن۔ تَمے حِسابہ پَکَن تِم پَگاہ پنٛنِس مٲلِس ماجہِ سۭتۍ تہِ۔ دوٚپمَے ہا گوٚبرا، ژٕ ہا ہٮ۪کَکھ پَگہٕے پٮ۪ٹھ جویِن کٔرِتھ۔ بوٗزتھا؟ ژےٚ ہا لٔجی نوکری۔ نیر، دِ یہِ خۄشخبری پنٛنٮ۪ن تِمَن باب صٲبَس تہٕ تٔمِس ماجہِ، یِمَن ہُنٛد ژےٚ محبت چھُ یَتھ دِلَس منٛز۔ بوٗزتھا؟ دوٚپمَے سُمیرا، ژےٚ اوسَے نہٕ بہٕ وَنان، مےٚ لَگہِ جاب جلدی اِنشاء اللہ۔ تَمہِ پَتہٕ ہاے کَرو أسۍ خانٛدَر، بوٗزتھا؟ آزَے چھُس بہٕ واریاہ خۄش۔ آز نَے پیٚیہِ نہٕ وۄنۍ میٛٲنِس باب جانَس کٕہٕنۍ تہِ کٲم کَرٕنۍ۔ وۄنۍ ہے مِلے مےٚ نوکری۔ وۄنۍ ہے پالَکھ پَنُن مول تہٕ موج بہٕ پالَن وۄنۍ پانَے۔ وۄنۍ ہے گژھِ مےٚ توتہِ باب جانَس بوج تھوڑا بہت کَم۔ بوٗزتھا؟ بوٗزِم حظ، مگر وۄنۍ کٔرۍزیو جلدی پہمتھ۔ بیٚیہِ ؤنۍزیو آز گرِکٮ۪ن خانٛدرُک، بوٗزوا؟ مےٚ چھِ پَے تُہُنٛد مول موج تہِ چھِ پیٛاران۔ بس تِمن ؤنۍزیو وۄنۍ خانٛدرُک، تَمہِ پَتہٕ ژھٕنو خانٛدر کٔرِتھ تہٕ بس۔ مےٚ کٔر راتھ ڈیڈیَس سۭتۍ کَتھ، تٔمۍ ووٚن، دوٚپُن، کینٛہہ چھُنہٕ، ٹھیٖک چھُ۔ دوٚپُن، وَلہٕ أکِس دۄن دۄہَن منٛز دِمو أسۍ تَتہِ نظر، بوٗزوٕ؟ نَتہٕ اگر تُہۍ تہِ یِیِو تہٕ سُہ تہِ گوٚو جان۔ موجی، دوٚپمَے آزے أنِم ژےٚ خٲطرٕ زٕ زٕ خۄشخبری۔ بوٗزتھا؟ اکھ خۄش خبر چھِ زِ مےٚ مِلییَم نوکری۔ بیٛاکھ خۄش خبر ہاے چھِ چانہِ خٲطرٕ زِ یُس تُہُنٛد شوق تہٕ طمع اوس نا، سُہ تہِ ہاے گژھِ وۄنۍ پوٗرٕ۔ وۄنۍ ہاے کوٚر مےٚ اِرادٕ زِ بہٕ تہِ کَرٕ وۄنۍ خانٛدر۔ مےٚ ہا چھَم اکھ نیک لڑکی تہِ تھٲومٕژ نظرن تل وٕچھِتھ۔ بوٗزوا؟ اللہ میانہِ خۄدا صٲبا، شُکر تس ذاتِ کریٖمس کُن۔ دوٚپمَے میانہِ گوٚبرا، ژےٚ ہا دِژٕس اَسہِ واقعی واریاہ زیادٕ خوشی۔ بوٗزتھا، رۄب تھٲینَے ہر ہمیشہِ صحت و سلامت۔ سون دُعا دۄے خٲر چھُے میانہِ گوٚبرا، میانہِ ایان صٲبا ہر ہمیشہِ ژےٚ سۭتۍ۔ بوٗزتھا، بس، بس وۄنۍ کر تہٕ جلدی پہمتھ خانٛدر تہٕ أسۍ تہِ وٕچھاوون پنٕنۍ نۄش۔ بیٚیہِ نو چھُے اَسہِ تَمَے بِلکُل تہِ کِہیٖنۍ۔ بوٗزتھا، وۄنۍ بٕڑے أسۍ، وۄنۍ ہو بٕڑے۔ گوٚبرا، مےٚ ہا چھُم فخر ژےٚ پٮ۪ٹھ زِ مےٚ چھِ ژےٚ ہیوٗ اولاد۔ تٔمۍ رۄبِ کریٖمن دیُتنم ژےٚ ہیوٗ اولاد۔ بہٕ ہا چھُس دَپان، بہٕ کِتھ کٲٹھۍ کَرٕ تُہُنٛد شُکُر۔ بوٗزتھا میٛانہِ گوٚبرا، آزا بَڑیوتھ مےٚ دِلَس منٛز ژےٚ عزت حدٕ کھۄتہٕ زیادٕ۔ آزا کوٚرتھن ژےٚ یہِ پَنُن مول حدٕ کھۄتہٕ زیادٕ خۄش۔ دوٚپمَیا، مٲلِس ماجہِ ہُنٛد دِل ہا کوٚرُتھ خۄش۔ رۄب ہا تھایی ژےٚ ہر ہمیشہِ خۄش، صحت و سلامت ہا تھایی۔ بوٗزتھا میٛانہِ گوٚبرا؟ وۄنۍ کر تیٚلہِ کٲم، وۄنۍ وَنتھا تیٚلہِ اَسہِ تہِ تٔمِس کورِ ہُنٛد ایڈرَس۔ أسۍ تہِ گژھٕ ہاو تور تہٕ أسۍ تہِ تُلہٕ ہاو تیٚلہِ پنٛنِس ایان صٲبٕنۍ کَتھ تَتہِ۔ دوٚپمَو میٛانہِ ایان صٲبا، ژٕ بیٚہہ، ژٕ بیٚہہ پنٛنِس باب جانَس نِش۔ کٔرِو تانٮ۪تھ کَتھ باتھ، بیٚیہِ وَن ژٕ أمِس سٲلِم کینٛہہ، تٔمِس بٔچی مُتعلِق۔ بہٕ کَرَے کٲم، بہٕ اَژَے کِچنَس منٛز، بہٕ بَناوَے آز کینٛہہ اَصٕل پَہمَتھ تہٕ پَتہٕ کھٮ۪مو بَتہٕ پھوٚل أسۍ اِکوَٹہٕ۔ باب صٲب، سۄ چھِ لڑکی، تٔمِس چھُ ناو سُمیرا۔ سۄ چھِ میٲنسٕے کالجس منٛز پران۔ البتہ ییٚمۍ سۄ پٲجمٕژ چھِ، سُہ چھُنہٕ تٔمِس پنُن باب جان کینٛہہ۔ سُہ چھُ تٔمِس انکل، تٔمی چھِ سۄ پٲجمٕژ۔ بس، تۄہہِ چھو تٔمۍ سٕے سۭتۍ گژھُن تیٚلہِ کتھ کرنہِ۔ تِمو چھَنہٕ تٔمِس منٛز ذرابر تہِ کانٛہہ فرق کٔرمٕژ۔ تِمو پٲج سۄ ہر ہمیشہِ پننہِ کورِ ہٕنٛدۍ پٲٹھۍ۔ اچھا، تہٕ گوٚو یِتھے کتھ۔ وَلہ گوٚبرا، کینٛہہ نہ چھُنہٕ۔ بہٕ ہا وٕچھِ پانے سٲلِم معاملہٕ کیٛاہ چھُ۔ ژٕ ما بَر پرواے کِہیٖنۍ۔ بہٕ ہا گژھٕ تور پانے عزتہٕ سان۔ بہٕ ہا ہٮ۪مہٕ تِمن رِشتہٕ۔ چاہے مےٚ کینٛہہ تہِ پیٚیہِ پننِس اولاد سٕنٛدِ موٗجوٗب کرُن۔ بہٕ ہا کرٕ، بہٕ ہا منٛگہٕ تٔمِس سُمیرا جانُن اَتھٕ ژےٚ خٲطرٕ۔ دَپمو حظ عزیٖز صٲب، تُہٕنٛز کَتھ حظ بوٗز مےٚ۔ مےٚ حظ ٲسٕم بٔچی تہِ وَنان یی۔ مگر تۄہہِ حظ چھو پَیی زِ مےٚ حظ چھَم نہٕ یہِ پَنٕنۍ کوٗر بِلکُل تہِ کِہیٖنۍ۔ یہِ حظ چھَم برادر سٕنٛز کوٗر۔ تِمَن حظ اوس پانہٕ ؤنۍ تناز چَلان۔ یہِ بِچٲر بٔچی حظ ترٛٲوٕکھ تٔتی۔ پَتہٕ حظ پٲج یہِ اَسہِ پانَے دۄنوٕیو بٲژو۔ بوٗزوٕ حظ؟ بَس، مےٚ حظ چھُم تٔمِس ہیوٚن اِجازت، بیٚیہِ نہ حظ کِہیٖنۍ۔ بس حظ، مےٚ حظ چھَم پَے زِ تُہُنٛد نیٚچوٗ حظ چھُ واریاہ اَصٕل۔ بوٗزوا؟ دوٚپمو حظ، پوٚز حظ چھُو وَنان، حقیٖقت چھُو وَنان۔ تُہُنٛد حظ چھُ حق بَنان زِ تُہۍ پرٛژھِو تُہٕنٛزِ کورِ ہُنٛد رِشتہٕ کَروا کِنہٕ نہ۔ اَدٕ حظ چھِ یہِ تۄہہِ پٲجمٕژ، مگر ٲخٕر چھُ تُہُنٛدُے یہِ خوٗن، ٲخٕر حظ چھُ تُہُنٛدُے یہِ اولاد۔ بوٗزوا؟ ؤلِو ٹھیٖک چھُ، تُہۍ کٔرِو پنٛنِس برادَرَس سۭتۍ کَتھ، یہِ تۄہہِ پَتہٕ ٹھیٖک باسِوٕ تہٕ تی حظ گوٚو جان۔ اہن حظ، اہن حظ، عزیٖز صٲب، ٹھیٖک حظ چھُ، مہ بٔرِو تُہۍ غم۔ ہے، سُہ حظ مانہِ اِنشاءاللہ۔ بوٗزوا تۄہہِ؟ اہن حظ، اہن حظ، بوٗزُم حظ۔ السلام علیکم انکل۔ انکل، خٲرٕے چھا؟ کیٛاہ دٔلیٖل؟ تُہۍ نہ چھِو نہٕ مےٚ، تُہۍ چھِو مےٚ تھلہِ تھلے وٕچھان۔ کیٛاہ دٔلیٖل، خٲرٕے چھا انکل؟ کِہیٖنۍ نا گوٚبرا، گوٚبرا دوٚپمَے کِہیٖنۍ نہٕ۔ یہِ ہا پیٚیَم بَس پرٛٲنۍ اَکھ کَتھ یاد۔ بوٗزتھا؟ بیٚیہِ نا کِہیٖنۍ نہٕ۔ دوٚپمَے ہا گوٚبرا، تۄہہِ کَروا کَتھ؟ بوٗزتھا؟ آ انکل، اَسہِ حظ کٔر سُمیراہَن تہٕ مےٚ کَتھ۔ اَسہِ حظ چھُ یہِ رِشتہٕ منظوٗر۔ بوٗزوا؟ بَس کٔرِو تُہۍ تٔمۍ سٕے انکلَس سۭتۍ کَتھ۔ تُہۍ ؤنِو تٔمِس زِ تِم چھا چاہان زِ أسۍ کَرو أہُنٛد رِشتہٕ تہٕ بَس، أسۍ تہِ کَرٕہاو جلدی خانٛدر۔ بہٕ تہِ دِمہٕ ہا پنٛنِس مٲلِس ماجہِ خوشی۔ دوٚپمو حظ، کیٛاہ دٔلیٖل؟ اہن حظ، تُہۍ حظ ٹھیٖک ٲسوٕ، مگر ینہٕ پٮ۪ٹھ أمِس ایان صٲبس سۭتۍ تۄہہِ مُلاقات سپدیوٕ، تُہۍ نہ حظ چھِو تتہِ پٮ۪ٹھ زن ٹھیٖک بِلکُل تہِ کِہیٖنۍ۔ خٲر چھا حظ؟ دوٚپمو حظ بیگم، خبر کیٛازِ أمِس ایان صٲبس کُن وٕچھِتھ حظ پیوٚو پنُن سُہ اولاد یاد، یُس حظ آز برونٛٹھ 28 ؤری اَسہِ نِش جُدا گٔیو۔ مےٚ حظ وٕچھُم أہُنٛد اَتھٕ، یُتھُے أمۍ مےٚ سۭتۍ اَتھٕ واس کوٚر، مےٚ حظ ژایَم زَن ہاٹَس تھَر تھَر۔ مےٚ حظ وٕچھُم أہٕنٛزِ ہۄنٛگنہِ پٮ۪ٹھ حظ چھُ برابر سُے نِشان۔ بوٗزوا، یُس حظ سٲنِس تٔمِس اولادَس اوس۔ مگر قسمتُک کھیل، کیٛاہ ہٮ۪کو ؤنِتھ؟ یہِ حظ ہیٚکہِ بَس اتفاق تہِ ٲسِتھ۔ کیٛاہ حظ چھِو وَنان؟ کیٛاہ حظ چھِو وَنان تُہۍ؟ اہن حظ، اگر یِژھ کَتھ چھِ، تیٚلہِ حظ پَزِ اَسہِ کَتھ کَرٕنۍ تٔمِس سۭتۍ، بوٗزوا؟ نہ حظ، سون اولاد، سُہ حظ گٔیو اَسہِ نِش ژھٮ۪نہٕ۔ واے۔ دوٚپمو حظ، بہٕ حظ کَرٕ ہا کَتھ، مگر یِتھ کٲٹھۍ نہ حظ ہٮ۪کو نہٕ کَتھ کٔرِتھ بِلکُل تہِ کِہیٖنۍ۔ چھُنہ صلاح، یِم آیہِ آز یور۔ بہٕ تہِ گژھے پگاہ تور، ژٕ تہِ پککھ مےٚ سۭتۍ۔ أسۍ آے دِمو دۄشوے بٲژ تتہِ نظر یِہنٛدِ گرٕ۔ مُمکِن چھُ یِمن ما آسہِ تتہِ أمِس ایان صٲبٕنۍ لۄکٕٹ تصویٖرا وصویٖرا کانٛہہ، ییٚمہِ ساتن یہِ لۄکُٹ اوس۔ بوزتھا، تمے سۭتۍ ہاے ترِ اسہِ فِکرِ زِ یہِ چھا سون اولاد کِنہٕ نہ، یہِ چھُ یِہُنٛدُے اولاد۔ دوٚپمو، تۄہہِ حظ کوٚروٕ اَصٕل زِ تُہۍ آیوٕ پانہٕ یور نظر دِنہِ۔ تۄہہِ کوٚروٕ جان زِ تُہۍ آیوٕ پانہٕ تہٕ خانٛدارِنۍ تہِ أنۍوَن یور۔ اَکھ تُہۍ وٕچھِو یہِ گرٕ تہِ سون سٲلِم تہِ، بیٚیہِ حظ کَرو کَتھ باتھ۔ یِتھ کٲٹھۍ حظ گژھِ زان زیادٕ پَہمَتھ۔ اہن حظ، آ، پوٚز چھِو وَنان تُہۍ عزیٖز صٲب۔ مگر عزیٖز صٲب، بہٕ حظ اوسُس سونٛچان، بہٕ بَناوہا نا اَکھ فرٛیم یِمَن دۄن بٲژَن ہُنٛد۔ بوٗزوا؟ خانٛدر تہِ حظ گوٚو وۄنۍ طے، تَمیُک مہ حظ بٔرِو تُہۍ پَرواے بِلکُل تہِ کِہیٖنۍ۔ مگر اگر حظ تُہۍ مےٚ أمِس بَچہٕ سُنٛد لۄکچارُک فوٹوا ووٹوا ہٲیہِو، سُہ حظ گٔیو جان۔ تۄہہِ حظ آسِوٕ أہُنٛد فوٹوا ووٹوا۔ دوٚپمو حظ، ییٚلہِ تُہۍ چاہان چھِو فرٛیم بَناوُن، اَدٕ ٹھیٖک حظ چھُ۔ تیوٗت لۄکچارُک فوٹو نہ حظ چھُنہٕ کینٛہہ، البتہ مےٚ حظ چھُ یِہوٚے 25، 24 ؤری ہیوٗ پرٛون فوٹوگراف۔ ؤلِو حظ، پٔکِو تُہۍ مےٚ سۭتۍ ہیوٚر، بہٕ حظ ہاوو تۄہہِ فوٹوگراف۔ عزیٖز صٲب، سُہ تہِ حظ چلہِ، سُہ تہِ چلہِ۔ پٔکِو حظ تیٚلہِ، تٔتی حظ کرو باقٕے کتھٕ أسۍ۔ اچھا، تہٕ گوٚو تُہۍ ٲسوٕ نہٕ ییٚتہِ گۄڈٕ بسان کِہیٖنۍ تہِ؟ اچھا، ٹھیٖک، ٹھیٖک۔ نَے، مےٚ دوٚپ، اہنہِ، ٹھیٖک ہَے گوٚو، ٹھیٖک، ٹھیٖک، تَرُم، تَرُم ہَے فِکرِ۔ ہتا کیٛاہ وَنَے، یہِ ہَے چھَم زیٖٹھ داستان۔ بیٚیہِ ہَے وَنَے کُنہِ ساتَے وَنَے لَگیا۔ وٕنکٮ۪س نَے ہٮ۪کَے ؤنِتھ کِہیٖنۍ۔ نَے وٕنکٮ۪سٕے تُلہ وۄنۍ بہٕ پَنٕنۍ دٲدۍ کانٛگٕر۔ تھاوِ یہِ دٲدۍ کانٛگٕر سایڈَس، کَرو وۄنۍ بیٚنہِ اَصٕل پَہمَتھ کینٛہہ کَتھا۔ نَے سانٮ۪ن بَچَن ہَے چھُ وۄنۍ خانٛدَر کَرُن۔ أسۍ حظ سونٛچو یِہُنٛدِ فیوٗچرُک۔ بوزتھا؟ دوٚپمو حظ جناب، یہِ کیٛاہ حظ چھُ؟ یہِ کیٛاہ چھُ أمِس ایان صٲبُن بچپنُک تصویٖر؟ وٕچھِو حظ، وٕچھِو۔ الہی میانہِ خۄدا صٲبا، یہِ کیٛاہ چھُس بہٕ وٕچھان؟ یہِ کیٛاہ چھُس بہٕ وٕچھان؟ ایا، مےٚ کیٛاہ گوٚو یَتھ ہاٹ؟ ہاے میانہِ خۄدا صٲبا، ییٚمِس برادرس کیٛاہ گوٚو یَتھ ہاٹس؟ أمِس کیٛاہ گوٚو یہِ اچانک؟ ہیا، ہیا، ایان صٲبا، تَلا یوٗرۍ کھس مہربٲنی کٔرِتھ، جلدی ہا، جلدی۔ دوٚپمو حظ، انکل چھا وۄنۍ ٹھیٖک؟ مےٚ حظ اوٚنمو دوا، یہِ کہِ تھوٚومو مےٚ یہِ، یہِ دیٖزیو تٔمِس۔ دوٚپمو، سُہ کَتہِ چھُ وۄنۍ انکل؟ دوٚپمَس، سُہ حظ چھُ ہیٚرِ۔ بیٚیہِ حظ چھُس تُہُنٛد باب صٲب تہِ حظ تٔتی سۭتۍ، تِم حظ چھِ تٔتی کیٛاہ تام کَتھ کَران۔ أمِس حظ اوس اچانک آمُت ہارٹ اَٹیک۔ اگر نہٕ تُہۍ أنِو جلدی پَہمَتھ گٲڑۍ تہٕ مُمکِن چھُ کینٛہہ تہِ ما ہیٚکہِ ہا سَپدِتھ۔ خٲر شُکُر چھُ اللہ تعالیٰ ہَس کُن، توتہِ بَچو۔ ہتے بہٕ چٲر، مَے آس یوٗتاہ سونٛچان، بوٗزتھا؟ رُتُے آسی سونٛچان، رُتُے چھُ گژھان، بوٗزتھا؟ اللہ تعالیٰ ہَس پٮ۪ٹھَے گژھِ وۄمید تھاوٕنۍ اَصلٕچی۔ وَلہٕ ٹھیٖک چھُ تیٚلہِ، بہٕ کھسَے ہیوٚر تہٕ بہٕ دِمَے تٔمِس انکلَس نِش نظر، بہٕ وٕچھے تٔمِس ما چھِ بیٚیہِ کُنہِ چیٖزٕچ ضروٗرت۔ ٹھیٖک چھا؟ دوٚپمو حظ برادر، خٲرٕے چھا حظ؟ تۄہہِ یَنہٕ پٮ۪ٹھ سُہ فوٹوگراف وٕچھوٕ، تَتہِ پٮ۪ٹھ نہ حظ روٗزِوٕ نہٕ تُہۍ ٹھیٖک بِلکُل تہِ کِہیٖنۍ۔ گَرٕ حظ آووٕ تۄہہِ ماینر ہارٹ اَٹیک، تَتہِ پٮ۪ٹھ نہ حظ چھُو نہٕ کَتھ تہِ کَران کِہیٖنۍ۔ خٲرٕے چھا؟ اگر نہٕ أسۍ جلدی جلدی ڈاکٹر صٲبَس نِش تُہۍ نِمہاوتھ، مُمکِن چھُ کینٛہہ تہِ ما ہیٚکہِ ہا گٔژھِتھ۔ دوٚپمو، کیٛاہ دٔلیٖل؟ تۄہہِ کیٛاہ پیوٚوٕ یوٗتاہ یاد زِ تۄہہِ آووٕ یوٗت ماینر ہارٹ اَٹیک؟ دوٚپمو حظ عزیٖز صٲب، بہٕ کیٛاہ وَنہٕ؟ مےٚ نہ حظ چھَم نہٕ کِہیٖنۍ تہِ پَے۔ یہِ سٲلِم تقدیٖرُک کھیل حظ چھُ اللہ تعالیٰ گِنٛدان۔ بوٗزوا؟ دوٚپمو، أسۍ حظ گٔیے اَکہِ ساتَن۔ اَسہِ حظ اوس زامُت بَچہٕ، اَکھ اولاد حظ اوس زامُت۔ پَتہٕ حظ گٔیے أسۍ زٕ ژور رٮ۪تھ بعد، أسۍ حظ گٔیے أکِس جایہِ ایٚکسکرشنَس۔ مگر ہنٛگہٕ منٛگہٕ حظ روو اَسہِ سُہ اولاد، سُہ نہٕ حظ آو پَتہٕ أتھۍ بِلکُل تہِ کِہیٖنۍ۔ مگر پَتہٕ حظ گٔے کٲم، پَتہٕ حظ ٲسۍ أسۍ پھٕٹمٕتۍ دۄشوَے بٲژ، اَسہِ نہ حظ اوس پَتہٕ سہارٕ وہارٕ تہِ بِلکُل کِہیٖنۍ۔ پَتہٕ حظ ٲس مےٚ یہِ بٲے سٕنٛز کوٗر، تِم نہ حظ ٲسۍ أمِس رَچھان کِہیٖنۍ، تِم حظ ٲسۍ پانہٕ آسان صرف ژُوان، لَڑٲے کَران تہٕ أمِس حظ گٔے بے قدری۔ پَتہٕ حظ پٲج مےٚ یہِ پانَے، میٛانہِ خاندار۔ یوٗتاہ حظ وقت وقت گُزریو عزیٖز صٲب، تیوٗت حظ گوٚو سُہ اَسہِ اولاد مٔشِتھ، کیٛازِکہِ اَمہِ بٔچی منٛز حظ باسیو اَسہِ سُہ پَنُن اولاد۔ اَسہِ حظ پٲج یہِ تِتھ کٲٹھۍ زَن نہ حظ ٲس نہٕ یہِ وۄپَر بِلکُل تہِ کِہیٖنۍ۔ مگر یُتھُے حظ راتھ مےٚ یہِ اولاد تُہُنٛد وٕچھ، مےٚ حظ پیٚیَم نظر تہٕ مےٚ حظ باسیوم زَن أہٕنٛزَن أچھَن منٛز، أہٕنٛدِ اَتھٕ سۭتۍ ییٚلہِ تھپھ کٔر مےٚ أمۍ، مےٚ حظ ؤژھ ہاٹَس زَن تھر تھر، زَن حظ باسیو مےٚ پرٛون کینٛہہ چیٖزا مِلیوم واپَس۔ بوٗزوا حظ، بوٗزوا تۄہہِ، یہِ حظ چھُ سٲلِم تقدیٖرُک کھیل۔ مگر یُتھُے مےٚ فوٹوگراف وٕچھ، مےٚ حظ گوٚوُم پوٗرٕ یقیٖن زِ یِہوٚے حظ چھُ میون سُہ مومِن صٲب، یِہوٚے حظ چھُ میون سُہ اولاد، یُس حظ ژھٮ۪نہٕ گٔیو اَسہِ دۄن بٲژَن۔ بوٗزوا، مےٚ نہ حظ چھَم نہٕ پَے زِ یہِ کِتھ کٲٹھۍ آو تۄہہِ نِش، یہِ کِتھ کٲٹھۍ آو تۄہہِ نِش۔ مگر دوٚپمو ہا عزیٖز صٲب، دوٚپمو حظ، یُس تۄہہِ أمِس تربیت چھَو کٔرمٕژ، یُس تۄہہِ یہِ پالمُت چھُون، یُتھ نہ حظ ہٮ۪کہٕ ہا نہٕ بہٕ تہِ پٲلِتھ کِہیٖنۍ۔ یوٗتاہ تُہۍ أمِس سۭتۍ محبت چھِو کران، یوٗت نہ حظ ہٮ۪کہٕ نہٕ بہٕ تہِ کٔرِتھ أمِس سۭتۍ محبت کِہیٖنۍ۔ دوٚپمو حظ، یِمن اللہ تعالیٰ سوزان چھُ، تِم نہ حظ قدرے کران، مگر یِمن نہٕ اولاد آسان، تِم حظ آسان ہر ہمیشہِ ترسان اولاد دادِ۔ یہِ اولاد داد حظ چھُ سٮ۪ٹھاہ کرٛیوٗٹھ۔ مگر مےٚ حظ چھَم پَے زِ تُہۍ بٲژ زٕ نہ حظ ہیٚکِو نہٕ أمِس اولادَس بغٲر روٗزِتھ بِلکُل تہِ کِہیٖنۍ۔ أسۍ حظ کَرو برداش، مگر أمِس ایان صٲبَس نہ حظ گٔژھ نہٕ وۄنۍ اَمہِ کَتھِ ہٕنٛز تہِ فِکِر، أمِس نہ حظ گٔژھ نہٕ اَمہِ کَتھِ ہٕنٛز پَتہ تہِ لَگٕنۍ کِہیٖنۍ زِ بہٕ چھُس یِہُنٛد اَصلی اولاد۔ اگر حظ تٔمِس ایان صٲبَس پَتہ لٔج زِ بہٕ چھُس نہٕ یِہُنٛد اَصلی اولاد کِہیٖنۍ تہٕ مےٚ چھُ یہِ اَصلی مول موج، مُمکِن چھُ تٔمِس حظ گژھِ سٮ۪ٹھاہ مُشکِل، بوٗزوٕ حظ؟ تٔمِس حظ گژھِ سٮ۪ٹھاہ مُشکِل۔ اَمے موٗجوٗب حظ چھُسو بہٕ تۄہہِ وَنان، وۄنۍ حظ کھٮ۪مو أسۍ یہِ کَتھ ییٚتھٕے۔ بہٕ حظ کَرٕ برداش، أسۍ حظ کَرو بٲژ زٕ برداش، مگر مےٚ حظ چھَم پَے زِ تۄہہِ کِتھ کٲٹھۍ چھُو وۄنۍ یہِ پولمُت۔ تۄہہِ نہ حظ گژھِوٕ برداش بِلکُل تہِ کِہیٖنۍ۔ بہٕ نہ حظ دِمہٕ نہٕ یہِ ظُلم گژھنہٕ تۄہہِ پٮ۪ٹھ بِلکُل تہِ کِہیٖنۍ۔ ژھۄٹرٲیِو حظ کَتھ۔ تُہۍ کیٛازِ چھُو نہٕ عزیٖز صٲب وۄنۍ کَتھ؟ خٲرٕے چھا؟ واے میانہِ خۄدا صٲبا، یہِ کیٛاہ چھُس بہٕ بوزان زِ یِم چھِنہٕ میٲنۍ مول موج کِہیٖنۍ؟ یہِ کیٛاہ چھُس بہٕ أمِس انکل سٕنٛزِ زبانہِ بوزان زِ یِہوٚے چھُ مےٚ اصلی مول تہٕ موج؟ واے میانہِ خۄدا صٲبا، مےٚ باسان بہٕ اژے اندر، بہٕ اژے اندر۔ دوٚپمو حظ انکل، دوٚپمو تۄہہِ نہ حظ چھَو نہٕ چھُپاونٕچ ضوٚرَتھ بِلکُل تہِ کِہیٖنۍ۔ مےٚ حظ بوٗزُم دروازس نِش سٲلِم کینٛہہ زِ ماجرٕ کیٛاہ چھُ۔ مےٚ بوٗز سٲلِم زِ ٲخٕر مےٚ سۭتۍ کیٛاہ چھُ سپدیومُت۔ مےٚ حظ بوٗزُم یہِ تہِ زِ تُہۍ چھِو مےٚ اصلی مول تہٕ موج۔ مگر یِمن ہُنٛد نہٕ بہٕ اوسُے، تِمو پولُس بہٕ۔ یہِ حظ چھُ سٲلِم قۄدرتُک کھیل، یہِ چھُ سٲلِم قۄدرتکُے کھیل۔ میانہِ گوٚبرا، دوٚپمَے، وٕچھ، یہِ وۄنۍ گوٚو تہٕ تہِ گوٚو، مگر بہٕ ہا وَنَے کَتھ اَکھ۔ ژٕ وٕچھ أمِس عزیٖز صٲبَس کُن، یَنہٕ پٮ۪ٹھ أمۍ بوٗز زِ مےٚ چھَم پَے زِ ژٕ چھُکھ میون اولاد، یَنہٕ پٮ۪ٹھ أمِس یہِ پَے لٔج زِ أسۍ ووت وۄنۍ اَنٛد وقت، ژٕ وٕچھ، تَتہِ پٮ۪ٹھ ہا گوٚو یہِ دَم پھٕٹہِ بِچور۔ یہِ نا چھُنہٕ تَتہِ پٮ۪ٹھ کَران کَتھ تہِ کِہیٖنۍ۔ دوٚپمَے ہا میٛانہِ گوٚبرا، دوٚپمَے ہا ژٕ نا اوسُکھ سٲنِس قٕسمَتَس منٛز زٕہٕنۍ تہِ لیٚکھِتھ۔ زٕہٕنۍ تہِ نا اوسُکھ ژٕ سٲنِس قٕسمَتَس منٛز لیٚکھِتھ، مگر ژٕ وٕچھ، أمۍ ہا بولُکھ ژٕ، یہِ نا ہیٚکہِ برداش کٔرِتھ کِہیٖنۍ۔ أمِس نا گژھِ یہِ میٛانہِ گوٚبرا برداش کِہیٖنۍ۔ دوٚپمَے، وۄنۍ ہا چھُ فٲصلہٕ ژےٚ تامَتھ زِ ژےٚ کیٛاہ باسی مُنٲسِب، مگر یِہُنٛد ماے تہٕ محبت تھٲیزِ دھیانَس منٛز۔ اَتے حق کٔرۍزِ میٛانہِ گوٚبرا فٲصلہٕ۔ دوٚپمو حظ انکل، بہٕ کیٛاہ فٲصلہٕ کَرٕ؟ یہِ چھِ سٲلِم تٔسۍ رۄبِ کایناتَس تام۔ تٔمۍ کٔرۍ أسۍ جُدا۔ وۄنۍ مِلناوِن ٲخرتَس، ٲخٕر وقتَس منٛز مِلناوِن واپَس، تاکہِ سٲلِم حقیٖقت یِیہِ سانٮ۪ن أچھَن بٕتھِ کَنۍ۔ دوٚپمو حظ انکل، تۄہہِ حظ چھُوس بہٕ پٲدٕ کوٚرمُت۔ تُہۍ حظ چھِو مےٚ اصلی مول تہٕ موج۔ مگر بہٕ حظ پولُس یِمو۔ یِمو حظ دیُت مےٚ تہِ۔ بہٕ حظ اوسُس بس اکھ ماز لۄتھڑا ہِش، بیٚیہِ نہٕ حظ کِہیٖنۍ۔ بہٕ حظ اوسُس خوٗن تہٕ مازٕے یوت۔ مگر یِمو حظ بنووُس بہٕ اِنسان۔ یِمو یہِ مےٚ اندر ترٛوو، یِم جذبات یِمو مےٚ اندر ترٛٲے، یِم اخلاص، یِم ادب یِمو مےٚ اندر ترٛٲے، تِم نہ حظ مِلہٕ ہن نہٕ مےٚ بیٚیہِ کُنہِ جایہِ تہِ۔ بہٕ حظ چھُس تعجبس منٛز زِ ییٚتہِ چھِنہٕ پننٮ۪ن اولادن از واتان کِہیٖنۍ۔ ییٚتہِ حظ ژھٕنان پننٮ۪ن اولادن دٲرِتھ۔ مگر تمہِ پتہٕ تہِ یِمو پولُس بہٕ، یِہُنٛد نہٕ بہٕ اوسُے، تِمو پولُس بہٕ۔ میانہِ خۄدا صٲبا، یہِ چھُ چونُے کارنامہٕ، ژٕے چھُکھ بہتر زانان۔ دوٚپمو، مےٚ چھُنہٕ فِکرے تران بہٕ وَنوٕ تۄہہِ ابوٗ کِنہٕ بہٕ وَنوٕ تۄہہِ انکل۔ مگر میون اصلی مول، ییٚمۍ بہٕ پولنَس، ییٚمۍ بہٕ یوٗتاہ بوٚڑ کوٚرنَس، ییٚمۍ بہٕ یَتھ دُنیاہَس لایق بنوونَس، سُہ حظ چھُ ہُہ، یُس حظ وٕنکیٚس ژھۄپہٕ کٔرِتھ چھُ، یُس نہٕ کِہیٖنۍ تہِ چھُ ہٮ۪کان کٔرِتھ، یُس نہٕ پننہِ چانٹہِ اکھ کَتھ تہِ چھُ کَڑان کِہیٖنۍ زِ میون اولاد ما گژھِ مےٚ نِش جُدا۔ دوٚپمو حظ، دوٚپمو، تۄہہِ حظ چھو پنٕنۍ زندگٲنی گُزٲرمٕژ۔ تۄہہِ حظ مٔشرووس بہٕ، تُہۍ حظ پٔکۍوٕ برٛونٛہہ کُن، مگر یِم نہ حظ ہٮ۪کن مےٚ وۄنۍ زٕہٕنۍ تہِ مٔشرٲوِتھ۔ بہٕ حظ چھُس معٲفی منٛگان تۄہہِ۔ بہٕ نہ حظ ہٮ۪کہٕ نہٕ وۄنۍ یِہِنٛدِ بغٲر تہِ روٗزِتھ کِہیٖنۍ۔ زٮ۪نہٕ دادِ کھۄتہٕ حظ چھِ آسان پالن دودٕے بوٚڑ۔ بوٗزوا؟ بہٕ نہ حظ ہٮ۪کہٕ نہٕ انکل یِہِنٛدِ بغٲر روٗزِتھ، نہ ہٮ۪کن یِم میٛانہِ بغٲر روٗزِتھ۔ ہتا میٛانہِ گوٚبرا، دوٚپمَے ہا، ژےٚ نہ چھی نہٕ کینٛہہ تہِ وَننٕچ ضروٗرت۔ ہتا بہٕ چھُس نہ سمجھن وول، کیٛاہ گٔے میٛانہِ گوٚبرا؟ بہٕ ہا چھُس وَنان، یِم ژےٚ محبت، اخلاص چھِ أمۍ دِتمٕتۍ، تِم نہ ہٮ۪کہٕ ہاے نہٕ بہٕ تہِ دِتھ کِہیٖنۍ۔ یہِ ہا چھُ خۄش قسمت، یہِ ہا چھُ خۄش قسمت زِ ژےٚ مِلیووُے یُتھ مول تہٕ موج یِمو ژٕ پولُکھ۔ بوٗزتھا، بوٗزتھا میٛانہِ گوٚبرا؟ بس، وۄنۍ نہ چھی نہٕ ژےٚ اَسہِ نِش یِنٕچ ضروٗرت کِہیٖنۍ۔ دوٚپمَے ہا، یِم نہ ہٮ۪کَن چانہِ بغٲر روٗزِتھ بِلکُل تہِ کِہیٖنۍ۔ بس، وۄنۍ بَن ژٕ یِہُنٛد سہارٕ بُجرَس منٛز۔ دوٚپمَے ہا، گوٚبرا، وۄنۍ بَن ژٕ یِہُنٛد سہارٕ۔ دوٚپمو حظ، بابہٕ جان، تُہۍ کیٛازِ چھِو نہٕ کَتھ کَران؟ خٲرٕے چھا؟ تُہۍ کیٛاہ چھِو ژھۄپہٕ کٔرِتھ کَلہٕ بۄن کُن ژھٕنِتھ؟ میٛانہِ گوٚبرا، بہٕ ہا چھُس حٲران، بہٕ ہا چھُس حٲران زِ قۄدرتُک کھیل کیٛاہ چھُ آسان۔ اَسہِ ہا اوس اولاد، مگر سُہ ہا گُزریو۔ سُہ ہا ٲس اللہ تعالیٰ سٕنٛز اَسہِ پٮ۪ٹھ اکھ آزمٲیش۔ پتہٕ ہا ٲسۍ اولاد دادِ أسۍ پاگل گٔمٕتۍ۔ پتہٕ ہا مِلیوکھ ژٕ، مگر ژٕ اوسُکھ بیٚیہِ سُنٛد اولاد۔ تِمن نِش گوکھ ژھٮ۪نہٕ۔ تِمن دیُت اللہ تعالیٰ ہن سہارٕ۔ یِمن ہا دیُت اللہ تعالیٰ ہن بیٛاکھ سہارٕ، سۄ بٔچی، یۄس نہٕ قدرٕے اوس کران پنُن مول تہٕ موج۔ کانٛہہ چھُ ترسان تہٕ کانٛہہ چھُ ٹھُکراوان اللہ تعالیٰ سٕنٛز نعمژِ۔ مگر میٛانہِ گوٚبرا، ینہٕ پٮ۪ٹھ مےٚ بوٗز زِ چون حقیٖقی مول تہٕ موج ہا آو وۄنۍ برونٛٹھ کُن، بہٕ نہ چھُس ہٮ۪کان کِہیٖنۍ تہِ ؤنِتھ۔ مےٚ ہا چھُ وۄنۍ أنٛدرٕے گوٚمُت دم۔ وۄنۍ ہا چھِ چٲنۍ مرضی زِ ژٕ کیٛاہ کَرَکھ۔ ژٕ گژھکھا پنٛنِس اَصلِس مٲلِس تہٕ ماجہِ نِش کِنہٕ ژٕ بیٚہکھ اَسہِ نِش؟ بہٕ نہ کَرَے ژےٚ زور زبر کِہیٖنۍ۔ مےٚ چھِ پَے زِ أسۍ زٕ بٲژ نہ ہٮ۪کو چانہِ بغٲر روٗزِتھ بِلکُل تہِ کِہیٖنۍ۔ مگر دوٚپمَے یا گوٚبرا، دوٚپمَے یا میٛانہِ گوٚبرا، وۄنۍ ہا چھی فٲصلہٕ ژےٚ تام، کیٛازِکہِ اَسہِ ہا سوٗنٛچ دۄہَے چون رُت، ییٚمہِ پَتہٕ تہِ ہا سونٛچو چونُے رُت۔ دوٚپمَو حظ، باب صٲب، تُہۍ کِتھ کٲٹھۍ ہیٚکِو مےٚ یہِ ؤنِتھ زِ نہ باب صٲب، نہ، تُہۍ کٔرِو ژھۄپہٕ۔ مےٚ چھَم پَے زِ مےٚ کیٛاہ چھُ کَرُن۔ یِمو حظ چھُس بہٕ بَس پٲدٕ کوٚرمُت۔ یِم حظ چھِ مےٚ، یِمَن ہُنٛد چھُس بہٕ خوٗن۔ مگر میٛٲنِس خوٗنَس منٛز یُس جذبہٕ چھُ، میٛانٮ۪ن یِمَن رَگَن منٛز یُس ایٖمان چھُ، سُہ حظ بوٚروٕ تۄہہِ، سُہ حظ بوٚروٕ تۄہہِ میٛانٮ۪ن یِمَن رَگَن منٛز۔ بہٕ نہ حظ ہٮ۪کہٕ نہٕ تۄہہِ نِش دوٗر گٔژھِتھ بِلکُل تہِ کِہیٖنۍ۔ یہِ تہِ مےٚ چھُ، یہِ حظ چھُوم تُہی۔ بَس، مےٚ نہ حظ چھُنہٕ بیٚیہِ کِہیٖنۍ تہِ ضوٚرَتھ۔ ہتا میٛانہِ گوٚبرا، ووٚنمَے یا زُو پَنُن، ووٚنمَے یا جِگر پَنُن تہٕ کرٛٮ۪ہن ماز پَنُن۔ بس حظ عزیز صٲب، دوٚپمو حظ یہِ تس ربس چھِ آسان کرُن تہٕ سُہ چھِ کران۔ بوٗزوا؟ آ، تۄہہِ حظ نِبووٕ پنُن حق۔ یہِ نہ حظ اوس تُہُنٛد اولاد تہِ کِہیٖنۍ، مگر یُس أکِس مٲلِس ماجہِ حق چھُ آسان زِ أکِس اولادَس اَصٕل تربیت تعلیٖم دِتھ، تٔمِس اخلاق ہیٚچھناوٕنۍ، تہٕ سُہ تَتھ مُقامَس تام واتناوُن زِ سُہ ہیٚکہِ پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ کھڑا گٔژھِتھ۔ تۄہہِ حظ کوٚروٕ سُہ حق ادا، حتیٰ کہِ اوس نہٕ یہِ تُہُنٛد اولاد تہِ کِہیٖنۍ۔ اَمیُک اجر حظ دیٖوٕ تۄہہِ اللہ تعالیٰ۔ بس حظ، بس وۄنۍ نہ حظ چھُس بہٕ چاہان زِ یِمن بچن تہٕ یِمن اولادن ہٕنٛدِ زندگی منٛز گوٚژھ کانٛہہ پریشٲنی یِنۍ۔ وۄنۍ حظ کرو کٲم، وۄنۍ حظ ژھٕنو یِمن جلدی شاندار خانٛدر کٔرِتھ۔ بوٗزوا عزیز صٲب، کیٛاہ چھِو تُہۍ وَنان؟ اہن حظ، آ جناب، یہِ حظ تۄہہِ جان باسِوٕ تہٕ یہِ تۄہہِ ٹھیٖک باسِوٕ۔ السلام علیکم۔ اَسہِ چھِ اُمید زِ تۄہہِ سارنٕے آسِوٕ یہِ سیٖریل پسنٛد آمُت، یہِ اولاد دودیُک فُل ڈرامہ۔ بیٚیہِ چھَم اُمید زِ پسنٛد یِنَس سۭتۍ سۭتۍ کٔرِو تُہۍ یہِ چینل سبسکرایب، ویٖڈیو کٔرِو لایک تہٕ شیئر، تاکہِ أسۍ تہِ روزو موٹیویٹڈ تُہنٛدِ سۭتۍ، أسۍ تہِ پکناوو یہِ چینل برونٛٹھ کُن۔ بیٚیہِ چھِ أسۍ تُہنٛدِ خٲطرٕ اکھ خاص سوال ہٮ۪تھ آز پیش آمٕتۍ، ییٚمیُک جوابُک انتظار اَسہِ روزِ انشاءاللہ۔ سوال چھُ یِتھ کٲٹھۍ زِ پالن دۄد چھا زیادٕ آسان کِنہٕ زٮ۪نہٕ دۄد چھُ زیادٕ آسان؟ جواب دیٖزیو کمنٹ باکسن منٛز، اَسہِ روزِ تُہنٛدٮ۪ن جوابن ہُنٛد انتظار۔ توٚتامَس چھِو تُہۍ تہِ خۄدایَس حوالہٕ، أسۍ تہِ خۄدایَس حوالہٕ۔